عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وأزواجه وذرياته وبارك وسلم تسليما كثيرا كثيرا. أما بعد. محترم بزرگو اور دوستو، اللہ تعالیٰ ہن چھِ انسانس عقل عطا کٔرمٕژ۔ امہِ عقلہِ سۭتۍ چھِ أسۍ واریاہن چیٖزن متعلق صحیح فٲصلہٕ کران۔ بعضے چھِ غلطی تہِ ہٮ۪کان گٔژھِتھ، مگر اکثر چھِ بہرحال أسۍ پننہِ عقلہِ سۭتۍ فٲصلہٕ کران تِمن چیٖزن متعلق یتھ منٛز انسانس فٲیدٕ آسہِ، تِمن چیٖزن متعلق یتھ منٛز خدا نخواستہ انسان سٕنٛدِ خٲطرٕ نۄقصان آسہِ۔ عقلہِ ہُنٛد اکھ اہم تریٖن فٲصلہٕ چھُ یہِ کہِ انسان ییٚلہِ تہِ کانٛہہ کٲم کرِ، تتھ منٛز چھِ آسان تٔمِس کانٛہہ نیت، کانٛہہ ارادٕ، بہٕ کیازِ چھُس یہِ کٲم کران۔ تتھ منٛز چھُ انسان سونٛچان، یہِ کٲم کرنہٕ برونٛٹھ چھُ سونٛچان انسان کہِ مےٚ گوٚژھ فٲیدٕ واتُن۔ انسان ییٚلہِ دُکانس پٮ۪ٹھ گژھِ، أمِس آسہِ نیت، مےٚ چھُ کانٛہہ چیٖز ہیوٚن۔ انسان اگر کُنہِ آفسس منٛز گژھِ، أمِس آسہِ نیت، تتہِ چھِ مےٚ کیٛاہ تام کٲم، سۄ گٔژھٕم نیرٕنۍ۔ انسان ییٚلہِ بچہِ تُلُن، أمۍ واتنوو سکوٗلس منٛز، أمِس آسہِ نیت، بچس گوٚژھ ایڈمِشن بنُن یا بیٚیہِ کانٛہہ۔ حتیٰ کہِ انسان اگر گرِ نٮ۪بر تہِ نیرِ، اتھ تہِ آسہِ کانٛہہ نتہٕ کانٛہہ مقصد۔ بلا مقصد ہیٚکہِ نہٕ انسان کٕہٕنۍ کٲم کٔرِتھ۔ میرے بزرگو دوستو، أسۍ چھِ وٕنکیٚنس خۄداے سٕنٛدِس گرس منٛز، نماز کٔر ادا، الحمدللہ، یہِ چھُ خۄداے سُنٛد فرض، مغرب نماز گٔے ادا۔ تقریباً 1.5 گٲنٛٹہٕ بعد آسہِ خۄفتن نماز۔ اَسہِ چھُ وٕنکیٚنس موقعہٕ، أسۍ ہٮ۪کو واپس نیٖرِتھ، پتہٕ ہٮ۪کو بیٚیہِ خۄفتن نمازِ خٲطرٕ یِتھ۔ مگر اَسہِ اگر ارادٕ کوٚر مٔشیٖد منٛز بیٚہنُک، خۄفتن تام، أسۍ تھاوو گۄڈٕ کرو أسۍ طے کہِ اَسہِ کیٛاہ نیت چھِ، أسۍ کیٛازِ چھِ بیٖٹھمٕتۍ۔ پرٛٮ۪تھ بوزنہٕ وول وَنہِ بوزنہٕ خٲطرٕ، بیٚیہِ کیٛازِ؟ اَتھ کیٛاہ چھُ وۄنۍ نوٚو؟ تَتھ چھُ جواب نہ۔ نیت چھِ کلیئر کرٕنۍ ضروٗری۔ سُہ کلیئر کرنُک مطلب کیٛاہ گوٚو؟ سُہ یی وٕنۍ سمجھ۔ نیت کلیئر کرنُک مطلب کیٛاہ گوٚو، سُہ یی وٕنۍ انشاءاللہ سمجھ۔ گۄڈٕ کرٕ بہٕ مثال اکھ عرض۔ خدا نخواستہ، خدا نخواستہ اگر کانٛہہ انسان بٮ۪مار گوٚو، خدا نخواستہ اگر کٲنٛسہِ انسانس کُنہِ قٕسمُک کانٛہہ تکلیف اوس، یہِ درٛاو ڈاکٹرس نِش، أمِس آسہِ نیت کلیئر، واضح۔ کیٛاہ نیت آسہِ؟ بہٕ گوٚژھُس ڈاکٹرس نِش گژھُن، سُہ گوٚژھُم اصل چیک اپ کرُن، تٔمِس گوٚژھ ننُن مےٚ کیٛاہ تکلیف چھُ، مےٚ اگر مٲل چھُنہٕ، یہِ کیٛازِ چھُم نہٕ، مےٚ اگر نِندٕر چھَنہٕ یِوان، کیٛازِ چھَنہٕ یِوان۔ تٔمِس گوٚژھ چیک اپ کرنس منٛز صحیح ننُن کہِ مےٚ کیٛاہ تکلیف چھُ۔ پتہٕ یہِ کینٛژھا سُہ دوا مےٚ دِیہِ، تہٕ دوا چھُ مےٚ کھیوٚن۔ اور یتھ چیٖزس مےٚ سُہ پرہیز ونہِ، سُہ پرہیز چھُ مےٚ کرُن۔ اور خدا نخواستہ اگر ڈاکٹرن ووٚنُس، فی الحال چھُ ژےٚ ایڈمٹ گژھُن، تیٚلہِ گژھٕ بہٕ ایڈمٹ۔ اگر ڈاکٹرن ووٚنُم، نہ سا نہ، ژےٚ چھُے بیٚیِس ہُمِس ڈاکٹرس نِش گژھُن، تیٚلہِ کرٕ بہٕ۔ اگر امہِ برونٛٹھ ریفر کوٚرنس بدل بیٚیہِ کُنہِ جایہِ، بہٕ کرٕ تہِ تہِ۔ تتھ مےٚ کوٗتاہ خرچ پیٚیہِ کرُن، بہٕ کرٕ سُہ خرچ تہِ۔ پتہٕ اگر ڈاکٹر مےٚ ونہِ پرہیز چھُے کرُن یِمن تمام چیٖزن، بہٕ کرٕ تِمن چیٖزن پرہیز۔ حتیٰ کہِ اگر ڈاکٹرن کُنہِ ساتہٕ مےٚ ووٚن، ژےٚ چھُے تمہِ چیٖزُک پرہیز کرُن، یُس چیٖز ژےٚ پوٗرٕ وُمُر گٔیے استعمال کران، مےٚ چھُ تتھ تہِ پرہیز کرُن۔ کیٛازِ؟ صحتُک چھُ مسلہٕ۔ مثلاً فرض کرو، أمِس کوٚرُن میادس دود، مٲل چھُنہٕ بالکل تہِ نہٕ، نہ چھُس یِوان کھٮ۪نہٕ، یہِ کینٛژھا کھٮ۪وان چھُ، سُہ نہٕ شرٛپان تہِ نہٕ۔ گوٚو یہِ ڈاکٹرس نِش، مےٚ گوٚژھ ننُن، یہِ کیٛازِ چھُ مےٚ گوٚمُت؟ مےٚ چھا أنٛدرمن انفیکشن؟ مےٚ چھا میادس بیٚیہِ کینٛہہ گڑبڑ گوٚمُت؟ مےٚ چھا کینٛہہ السر؟ کیٛاہ دٔلیٖل چھےٚ؟ کیٛازِ چھُنہٕ، نہ چھُم مٲل، نہ چھُم کھٮ۪نہٕ یِوان، یہِ کینٛژھا کھٮ۪وان تہِ چھُم نہٕ شرٛپان تہِ نہٕ، اَتھ کیٛاہ دٔلیٖل گٔے؟ ووت یہِ ڈاکٹرس نِش، تٔمۍ ووٚنُس، کر سا یِم ٹیسٹ، یِم ٹیسٹ۔ گۄڈٕ بیٚہہ سا 24 گنٹن فاقہٕ، پتہٕ چھُے کرُن تۄہہِ کیٛاہ تام CT scan، بیٚیہِ کیٛاہ تام کرُن، یہِ چھُ تمام چیٖز کرنہٕ خٲطرٕ تیار۔ یہِ سورُے کرنہٕ پتہٕ، ییٚلہِ وۄنۍ ڈاکٹرن ووٚنُس، ژےٚ چھُے تکلیٖف ییٚمہِ، یہِ چھُے ژےٚ تکلیٖف، یہِ چھُے ژےٚ دوا اور یہِ چھُے ژےٚ پرہیز۔ فرض کرو، أمۍ ووٚنُس، ژےٚ چھُے پرہیز کرُن، مرژٕوانٛگُن کر سا بنٛد، مسالہٕ کر سا ختم، رازما دال کھے نہٕ کینٛہہ، گرم چیٖز کر سا بنٛد۔ حتیٰ کہِ تٔمۍ ووٚنُس، "نوٗن چاے کر سا بنٛد، یہِ کرِ پرہیز۔" یہِ وَنہِ نہٕ تَمہِ وِزِ کہِ، "ہے جناب، یہِ کَتہِ ہٮ۪کہٕ بہٕ پرہیز کٔرِتھ؟ مےٚ وُمُر گٔے یِم چیٖز کھٮ۪وان، اَمہِ وَرٲے یی نہٕ مےٚ کھٮ۪نَے۔ مےٚ گژھِ آسُن تیز مسالہٕ تہٕ مرژٕوانٛگُن، بیٚیہِ گژھِ آسُن آچار، اَدٕ یی مےٚ کھٮ۪نہٕ، نَتہٕ ہٮ۪کہٕ بہٕ کھٮ۪تھٕے نہٕ۔ ژٕ چھُکھ مےٚ وَنان یِہوٚے ژھٹہٕ رَس، بٮ۪مار رَس کھیوٚن، بہٕ کھٮ۪مہٕ؟" نہ، اِنسان چھُ پابنٛد تَتہِ، پَنُن پان کَرِ پابنٛد کہِ مےٚ چھُ اَتھ پرہیز کَرُن۔ یہِ چھُ اِنسان سُنٛد مِزاج۔ أمِس چھِ نیت، یِہوٚے نیت۔ واقعتاً ووٚننَس ڈاکٹرن یی۔ سمجھ چھا ضروٗرت؟ ڈاکٹرن ووٚننَس، "ژٕ کر سا یِمن چیٖزن پرہیز۔" یہِ کرِ یِمن چیٖزن پرہیز۔ یہِ چھُ نیت کٔرِتھ گوٚمُت۔ وۄنۍ اگر یہِ واپس یی، پتہٕ دَپہِ، "ہے، مےٚ اگر دِل کرِ تہٕ کھٮ۪مہٕ بہٕ دوا۔ اگر کرٮ۪م نہٕ، کینٛہہ مجبوٗری تہِ چھَم نہٕ۔ اگر مےٚ دِل کرِ، بہٕ کرٕ پرہیز۔ اگر نہ، تہٕ کینٛہہ ضروٗری تہِ چھُنہٕ۔" یہِ گژھِ ٹھیٖک سا؟ چھا سا کانٛہہ صوٗرت ٹھیٖک گژھنٕچ؟ دَپہِ ہے، اگر مےٚ دِل کرِ، بہٕ کھٮ۪مہٕ۔ اگر دِل کرم، کرِ پرہیز۔ اگر دِل کرم، دوا کھٮ۪مہٕ، مگر پرہیز کرٕ نہٕ۔ یا اگر مےٚ دِل کرِ، پرہیز کرٕ، مگر دوا کھٮ۪مہٕ نہٕ۔ یہِ ہیٚکیٛاہ ٹھیٖک گٔژھِتھ؟ أمِس چھِ دۄشوے چیٖز کرٕنۍ، دوا تہِ کھیوٚن، پرہیز تہِ کرُن۔ یہِ چھُ بالکل کامن سینس، سٲری چھِ سمجھان یہِ۔ میرے بھائیو، بس یِتھَے کٔنۍ چھُ، ییٚلہِ اِنسان دیٖنٕچ کتھ بوزنہٕ خٲطرٕ بیوٗٹھ، چاہے سُہ جمعہ واز آسہِ امام صٲبُک، چاہے سُہ مدرسُک جلسہٕ آسہِ، چاہے سُہ تبلیغی بیان آسہِ، چاہے بیٚیہِ کانٛہہ عٲلِم آسہِ، چاہے یُس یہِ تۄہہِ درسِ قرآن چھُ یہِ آسہِ، یہِ کیٛاہ سا دیٖنٕچ کتھ یتھ جایہِ آسہِ، تعزیت مجلس آسہِ، جنازٕ آسہِ، نکاح مجلس آسہِ، مسجد بیان آسہِ، جمعہ واز، یہِ کیٛاہ سا تہِ دیٖن ییٚمہِ وِزِ، تہٕ بوزنہٕ وٲلِس گژھِ تَمہِ وِزِ نیت آسٕنۍ، بہٕ بوزٕ کیٛاہ آو وننہٕ، سُہ اگر کرنُک چیٖز چھُ، تہِ چھُ مےٚ کرُن، اور اگر أمۍ سُہ چیٖز بیان کوٚر، یتھ مُسلمانس پرہیز کرُن چھُ، مےٚ چھُ بوزُن، پتہٕ چھُم وٕچھُن، بہٕ چھُسا پرہیز کٔرِتھ کِنہٕ نہ۔ اگر کوتاہی چھم گژھان، تیٚلہِ چھِ مےٚ کوتاہی دوٗر کرٕنۍ، مےٚ چھُ پرہیز کرُن۔ مثلاً، بیان کرن وول بیوٗٹھ یتھ جایہِ، کوٚر أمۍ بیان سٹارٹ۔ اتھ منٛز ووٚن أمۍ، أسۍ چھِ مُسلمان، خۄداے سٕنٛدۍ بنٛدٕ، أسۍ چھِ مُسلمان، پننِس نبی صٲبٕنۍ اُمتی، سٲنۍ خۄدایَن یہِ کینٛژھا اَسہِ پٮ۪ٹھ لٲزِم کوٚرمُت، تہِ چھُ اَسہِ کَرُن۔ سٲنۍ نبی صٲبو یہِ کینٛژھا اَسہِ پٮ۪ٹھ لٲزِم کوٚرمُت، تَتھ پٮ۪ٹھ چھُ عمل کَرُن۔ سٲنۍ خۄدایَن تہٕ سٲنۍ نبی صٲبو یُس چیٖز حرام آسہِ کوٚرمُت، تَتھ چیٖزَس نِش چھُ اَسہِ پرہیز کَرُن۔ یہِ بیان کران کران ووٚن أمۍ، بوٗزِو سا بایو، جوٲنی منٛز چھُ واریاہ خرٲبی گژھان وٕنکیٚنَس۔ تَتھ منٛز ہسا چھُ ڈرگس، یہِ ہسا چھُ حرام۔ تَتھ منٛز ہسا چھُ غلط تعلقات، یہِ ہسا چھُ حرام۔ تَتھ منٛز ہسا چھُ لڑکن تہٕ لڑکِیَن پانہٕ ؤنۍ تعلق، یہِ ہسا چھُ حرام۔ تَتھ منٛز ہسا چھُ فیشن تہٕ میوٗزِک تہٕ ڈانس تہٕ موبایل، یہِ سورُے چھُ حرام۔ یہِ چھُ بیان کرن وول بیان کران۔ بوزنہٕ وٲلِس چھُ اصل پٲٹھۍ بوزُن۔ مُمکِن چھُ بوزنہٕ وٲلِس کٲنٛسہِ بٲیِس لگہِ ٹیوٚٹھ۔ کیٛازِ لوٚگُس ٹیوٚٹھ؟ کیٛازِ سُہ چھُ اتھ منٛز مُبتلا۔ أمِس چھِ یہِ کمی، کوتاہی چھےٚ أمِس منٛز۔ یا تہِ چھُ بوزنہٕ وول سُہ سون بچہٕ، سُہ سون بوے، یُس امہِ نِش بٔچِتھ چھُ۔ تیٚلہِ چھُس واریاہ مُبارک۔ مگر یہِ بوٗزِتھ چھُ أمِس کیٛاہ کرُن؟ خۄدایا شُکُر، یہِ کینٛژھا مےٚ بوٗز، بہٕ چھُس امہِ نِش وٕنِس تام بٔچِتھ۔ آیندہ تہِ چھُم ارادٕ، بہٕ گوٚژھُس محفوٗظ روزُن۔ پننہِ طرفہٕ کرٕ بہٕ کوٗشِش، آز تام کٔرٕم کوٗشِش، چٲنۍ مہربٲنی، میٲنۍ کوٗشِش، بہٕ روٗدُس محفوٗظ۔ ییٚتہِ یوکُن تہِ کرٕ بہٕ کوٗشِش، کرٕ بہٕ، مگر چٲنۍ مہربٲنی گژھم آسٕنۍ، بہٕ گوٚژھُس ییٚتہِ یوکُن تہِ محفوٗظ روزُن۔ یہِ چھُ أمِس ارادٕ کرُن، اگر یہِ بٔچِتھ چھُ۔ اگر یہِ بٔچِتھ چھُنہٕ، غلطی چھَس۔ فرض کرو، کُس تام لڑکہٕ چھُ، یُس مجلس منٛز بِہِتھ چھُ، أمِس چھِ کس تام سۭتۍ تعلقات۔ مےٚ دوٚپ، أزۍ آو صُبحٲے مےٚ نِش لڑکہٕ، أزۍ صُبحٲے۔ تقریباً 15-20 مِنٹن ووٚد تٔمۍ گۄڈٕ۔ سُہ اوس نہٕ کتھٕے ہٮ۪کان کٔرِتھ۔ پتہٕ چھُ مےٚ ونان، مےٚ ہسا یہِ 5 ؤری گُزٲرمٕتۍ کتھ تام کوچِنگ سینٹرس منٛز، کتھ تام کالجس منٛز، کتہِ۔ اتھ حالتس منٛز بہٕ حظ اوسُس تہجد تہِ پران۔ اتھ حالتس منٛز بہٕ اوسُس سجدس منٛز کل تراوان، مےٚ اوس محسوٗس گژھان کہِ میون کل چھُ خۄدا سٕنٛدٮ۪ن قدمن پٮ۪ٹھ۔ بہٕ ہسا اوسُس یہِ کینٛژھا بہٕ دُعا تہِ اوسُس کران، بہٕ اوسُس تَمہِ دۄہ صُبحٲے وٕچھان، میون مسلہٕ گوٚو حل۔ بیٚکہِ دۄہ صُبحٲے یہِ کینٛژھا گژھُن اوس آسان، بہٕ ہسا اوسُس خوابس منٛز وٕچھان۔ پتہٕ ہسا گٔے مےٚ کس تام لڑکی سۭتۍ تعلقات۔ تِمن تعلقاتن منٛز روٗدُس بہٕ ڈاین ؤرین۔ کانٛہہ گۄناہ چھُنہٕ یُس نہٕ مےٚ کوٚرمُت آسہِ، بہٕ گوس بربادِ محض۔ بہٕ چھُس نہٕ کُنہِ تہِ لایق روٗدمُت وۄنۍ۔ یہِ ووٚنُن تہٕ لوگُن وَدُن۔ ٹھیٖک۔ مےٚ دوٚپمَس، ہے، یُس ژٕ أچھپھیُر چھُکھ ترٛاوان، یہِ ژٕ أچھپھیُر ترٛاو ژٕ خۄدایَس برونٛٹھ کَنہِ۔ مگر ژےٚ چھُے فی الحال مُبارک، ژےٚ چھُے احساس گوٚمُت کہِ بہٕ چھُس خراب۔ ژےٚ چھِ دۄشوے منظر وٕچھمٕتۍ۔ ہُم گۄڈٕنیُک ییٚلہِ ژٕ صحیح حالتس منٛز اوسُکھ، سُہ تہِ چھُے ژےٚ برونٛٹھ کَنہِ، اور ییٚلہِ ژٕ خراب حالتس منٛز اوسُکھ، سُہ تہِ چھُے ژےٚ برونٛٹھ کَنہِ۔ اور مُبارک چھُ یہِ کہِ ژےٚ چھُے احساس گوٚمُت کہِ مےٚ چھُ پنُن پان خرٲبیو نِش بچاوُن۔ خۄدا نخواستہ اگر ژےٚ احساس آسی نہٕ گوٚمُت، تیٚلہِ ہُم یِتھ کٔنۍ ہُم 2.5 ؤری، تِتھَے کٔنۍ بیٚیہِ گژھنَے 2.5 ؤری، یوٚتام ژٕ بربادٕے گژھکھ۔ غرض یہِ کہِ بیان کرن وول چھُ بیان کران، أمۍ کوٚر بیان۔ ڈرگز حرام، شراب حرام، چرس حرام، لڑکن تہٕ لڑکین پانہٕ ؤنۍ غلط تعلقات حرام، موبایل سمبند حرام، چیٹنگ کرُن حرام، یہِ چھُ سون خۄدا، سون نبی صٲب یہِ حرام کران۔ بوزن وول چھُ بوزان، أمۍ بوٗز، أمِس گوٚو محسوٗس، یہِ غلطی چھےٚ مےٚ منٛز۔ أمِس کیٛاہ چھُ کرُن؟ یا تہِ وَنہِ پننِس پانس، وَن سا بایا، کیٛاہ چھُے کرُن وۄنۍ؟ مُمکِن چھُ أنٛدرٕ وَنٮ۪س دِل، ہے، نہ، نہ، بہٕ مانہٕ نہٕ۔ مےٚ چھُنہٕ مانُن۔ کیٛازِ؟ مےٚ چھُ ہُمِس سۭتۍ وعدٕ تھٲومٕتۍ کٔرِتھ۔ أسۍ چھِ دۄہَے سَمکھان۔ لہذا بہٕ ہٮ۪کہٕ نہٕ یہِ چیٖز ایوایڈ کٔرِتھ۔ یا یی أمِس ذہنَس منٛز، نہ، مےٚ پَزِ سونٛچُن۔ یہِ چیٖز اگر غلط چھُ، بہٕ چھُس خۄداے سُنٛد بنٛدٕ، بہٕ چھُس پنٛنِس نبی صٲبُن اُمتی، مےٚ پَزِ سونٛچُن، ییٚلہِ خۄدا صٲبَن یہِ حرام کوٚرمُت چھُ، ییٚلہِ نبی صٲبو یہِ حرام کوٚرمُت چھُ، مےٚ پَزِ کنٹرول کَرُن۔ أنٛدرٕ وَنٮ۪س نفس، ہے، کَتہِ ہٮ۪کَکھ ژٕ کنٹرول کٔرِتھ؟ ژٕ اگر 2 ؤری گٔیی ڈرگز کران، آز کَتہِ ہٮ۪کَکھ ژٕ اچانک ترٛٲیِتھ؟ تَتھ چھُنہٕ ؤتھی۔ ژٕ ہٮ۪کَکھ نہٕ، راتھ تہِ ہٮ۪کَکھ نہٕ گُزٲرِتھ، ییٚمہِ وِزِ ژےٚ تَمہِ وِزِ سُہ جوش یی، مےٚ گژھِ آسُن۔ جناب والا، یہِ چھُ لڑکہٕ اَتھ حالتس منٛز 20,000 موبایل 1000 منٛز کٕننہٕ خٲطرٕ تیار گژھان تَمہِ وِزِ، ییٚمہِ وِزِ أمِس سُہ طلب أمِس یِوان چھےٚ۔ یہِ چھُ مےٚ بوٗزمُت، تجربہٕ چھُنہٕ میون۔ اَتھٕے چھُ أمِس نفس وَنان، ہے، کَتہِ ہٮ۪کَکھ ژٕ ترٛٲیِتھ یہِ؟ ژےٚ چھےٚ نہٕ توٚتام نِندرٕے یِوان، یوٚتام نہٕ ژٕ ویب سایٹہٕ وٕچھکھ۔ توٚتام چھےٚ نہٕ ژےٚ نِندرٕے یِوان، یوٚتام نہٕ ژٕ راتَس خبر کٕم کٕم چیٖز چھُکھ وٕچھان آسان۔ ژٕ کَتہِ ہٮ۪کَکھ ایوایڈ کٔرِتھ؟ مولوی صٲبَن ہسا ووٚن، مگر بہٕ ہٮ۪کہٕ نہٕ ایوایڈ کٔرِتھ۔ اگر ژےٚ أنٛدرٕ جذبہٕ یِوُتھ، اگر جذبہٕ یی، یی چھُ گژھان۔ بیان کرن وول چھُ بیان کران، بوٗزِو بایو، رِشوت چھُ حرام۔ مجلس منٛز چھُ سون سُہ بوے بِہِتھ، یُس کتھ تام دفترس منٛز، پرائیویٹ یا گورنمنٹ، کتھ تام دُکانس پٮ۪ٹھ سیلز مین، کتھ تام جایہِ کیٛاہ تام، تتہِ چھُ سُہ نمبر 2 پونٛسہٕ تُلان۔ أمِس آو سمجھ کہِ یُس چیٖز بہٕ کران چھُس، سُہ ہسا چھُ خۄدایَن تہٕ نبی صٲبو حرام کوٚرمُت۔ وۄنۍ وَنَس أنٛدرٕ دِل، ہے، اگر ژٕ ایوایڈ کَرَکھ، یُس یہِ زینان چھُکھ ژٕ رٮ۪تَس منٛز یوٗت، یہِ گژھِ یہِ سورُے ختم۔ بیان کرن وول چھُ بیان کران، بوٗزِو سا بایو، یِم دُکاندٲری کران چھُ، مِلاوٹ ٲسۍزیو نہٕ کران، خراب چیٖز گژھِ نہٕ کٕنُن۔ اتھ ہسا چھُ نبی صٲبو یہِ فرمومُت، کوٚر أمۍ حدیث بیان۔ دُکاندار چھُ بِہِتھ، أمِس آو ذہنس منٛز، بہٕ چھُس کران یہِ، بہٕ چھُس کران یہِ، بہٕ چھُس کران یہِ۔ وۄنۍ اگر أمِس دِل گژھِ ہا أمِس آمادٕ کِنہٕ نہ؟ مُمکِن چھُ دِل وَنَس، ہے، نہ، نہ، نہ۔ اگر مےٚ یہِ مون، تیٚلہِ گژھِ مےٚ نۄقصان۔ اگر یہِ مےٚ مون، یِم آنہٕ ژور بہٕ زینان چھُس، رٮ۪تَس منٛز ییٖتۍ ساس، تِم چھِنہٕ مےٚ زینٕنۍ۔ لڑکن سوٗنٛچ، اگر بہٕ یہِ مانہٕ، تیٚلہِ حظ چھُ مےٚ ہمیشہِ تعلقات کٹ کرٕنۍ، یہِ چھُ بڑٕ مُشکل۔ اگر یہِ مےٚ مون، بہٕ ہٮ۪کہٕ نہٕ ایوایڈ کٔرِتھٕے نہٕ، مےٚ کیٛازِ، مےٚ چھُ عادت لوٚگمُت ڈرگس کرنُک۔ اگر یہِ جذبہٕ گوٚو پٲدٕ، کہِ أمِس چھُنہٕ دِل آمادٕ گژھان یہِ ماننہٕ خٲطرٕ، تیٚلہِ چھُ اَتھ علاج۔ سُہ علاج کیٛاہ چھُ؟ یہِ پرٛژھِن پننِس پانس، یُس أنٛدرٕ أمِس بِہِتھ چھُ، یُس یہِ وَنان چھُ، بہٕ مانہٕ نہٕ۔ یُس أنٛدرٕ أمِس وَنان چھُ، بہٕ مانہٕ نہٕ۔ أمِس آو وَننہٕ، رِشوت چھُے حرام۔ أمِس چھُ أنٛدرٕ کُس تام وَنان، ہے نہ نہ، بہٕ ہٮ۪کہٕ نہٕ ایوایڈ کٔرِتھ۔ أمِس آو وَننہٕ، مِلاوٹ کَرُن چھُ جُرُم۔ أمِس آو وَننہٕ، شرار کَرُن چھُ غلط۔ أمِس آو وَنُن، اَپُز وَنُن چھُ غلط۔ أمِس آو وَننہٕ، لڑکن تہٕ لڑکِیَن ہٕنٛدۍ یِم غلط تعلقات چھِ، یہِ چھُ حرام۔ أمِس آو وَننہٕ، راتَس یہِ ہسا چیٹنگ کَرٕنۍ تہٕ نامحرم بچیَن سۭتۍ کنٹیکٹ تھاوُن، یہِ چھُ حرام، یہِ آو أمِس وَننہٕ۔ ییٚمہِ وِزِ یہِ کَتھ أمِس وَننہٕ آیہِ، أمِس چھُ أنٛدرٕ دِل وَنان، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ یہِ مٲنِتھ۔ أمِس چھُ تیٚلہِ پننِس پانَس پَتہٕ جواب ہیوٚن۔ کیٛاہ چھُ جواب ہیوٚن؟ یہِ پرٛژھِن پننِس پانَس۔ پننِس پانَس پرٛژھِ یہِ، بایا بوز سا، ژٕ چھُکھ نہٕ ماننہٕ خٲطرٕ تیار۔ وۄنۍ دِ تہٕ مےٚ جواب۔ جواب چھُ یہِ کہِ اگر ژٕ بٮ۪مار گژھکھ، چھیت گٔیے خراب، ووتُکھ ژٕ ڈاکٹرس نِش۔ تٔمۍ ووٚنُے، چھیت چھےٚ گٔمٕژ خراب، یہِ چھُے دوا، یہِ گوٚو چٮ۪نُک دوا، یہِ گوٚو کھٮ۪نُک دوا، مگر تٔرٕنۍ ترٛیش تہِ کر بنٛد، جوٗس بنٛد، آیس کریم بنٛد، زامُت دۄد کر ژٕ بنٛد، وَن ژٕ، ژٕ مانکھا کِنہٕ نہ؟ أنٛدرٕ وَنٮ۪س دِل، مانُن چھُ، کیٛازِ صحت چھُکھ مسلہٕ۔ پتہٕ پرٛژھِن پننِس پانس۔ یِم تمام چیٖز چھِ خۄدایَن کٔرمٕتۍ حلال۔ ڈاکٹرن ووٚن نَے، یِم کر سا ژٕ بنٛد، ژٕ چھُکھ ماننہٕ خٲطرٕ تیار۔ یُس چیٖز ہُمۍ ووٚن، یہِ چھُ خۄدایَن تہٕ نبی صٲبُن حُکم حرام، تِم ماننہٕ خٲطرٕ کیٛازِ چھُکھ نہٕ ژٕ تیار؟ یہِ چھُ پننِس پانس پرٛژھُن۔ ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ، ڈاکٹر چھُ سونُے ہیوٗ انسان۔ ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ چھُ پننِس پانس چھُ پرٛژھُن۔ ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ چھُکھ ژٕ حلال چیٖز ترٛاونہٕ خٲطرٕ تیار، حلال چیٖز نِش پرہیز کرنہٕ خٲطرٕ تیار، تہٕ خۄدا صٲب تہٕ نبی صٲبنِس فرمانس پٮ۪ٹھ کیٛازِ چھُکھ نہٕ ژٕ حرام چیٖز ایوایڈ کرنہٕ خٲطرٕ تیار؟ یہِ پرٛژھِن پننِس پانس۔ خۄدا صٲبن ونیو، پننِس پانس پرٛژھِن، خۄدا صٲبن ونیو نے خۄفتن نماز چھے پرٕنۍ ییٖژ بجہِ، تتھ لوگ ژٕ ونُن، ہے نہ نہ، مےٚ چھنہٕ فرصت۔ راتھ چہِ 2 بجے تام اگر ژٕ موبایلس پٮ۪ٹھ آوُر اوسُکھ، تتھ دِ تہٕ مےٚ جواب، یہِ کیٛازِ؟ یہِ چھُ پننِس پانس پرٛژھُن۔ أنٛدرٕ کیٛاہ دِیَس جواب سُہ؟ پتہٕ کیٛاہ چھُ پننِس پانس ونُن، بایا بوز، ژےٚ چھُے میٲنِس کنٹرولس منٛز یُن، ان کنٹرول چھُے نہٕ ژےٚ روزُن۔ کٔر کہِ اَمی وِزِ نیت۔ یہِ سورُے سمجھاونُک مقصد کیٛاہ چھُ؟ ییٚلہِ تہِ دیٖنی مجلس منٛز بیٚہوان ٲسِو، چاہے سُہ جمعہ واز آسہِ، سٲنۍ علماء، سٲنۍ امام چھِ محنت کٔرِتھ نوٚو ٹاپک، تَتھ پٮ۪ٹھ تیٲری کٔرِتھ یِوان بیان کرنہٕ خٲطرٕ، بوزن والٮ۪ن چھِ دلچسپی آسان۔ تِم چھِ اَکہِ کَنہٕ بوزان، بیٚکہِ کَنہٕ زیادٕ زیادٕ کرنَس تبصرٕ، واریاہ اصل بیان کیٛاہ سا کوٚرُتھ آز۔ مگر بیان کیٛاہ کوٚرُتھ تہِ نہٕ پَیی۔ ؤری واد وُمر گٔے بوزان، مگر یہِ تبدیلی، یہِ سُدھار یُن گوٚو، سُہ سُدھار چھُنہٕ یِوان۔ تَتھ چھُ اکھ بُنیٲدی وجہ، جذبہٕ چھُیی نہٕ صحیح آسان بوزنُک۔ لہذا ییٚلہِ تہِ دیٖنی مجلس منٛز انسان بیٚہہِ، تَتھ منٛز گژھِ جذبہٕ تھاوُن صحیح صالح کہِ یا اللہ، یہِ کیٛاہ سا مےٚ وننہٕ یی، اگر سۄ کمی مےٚ منٛز چھےٚ، مےٚ سۄ کمی دوٗر کرٕنۍ۔ یہِ کیٛاہ سا وننہٕ یی، اگر بہٕ تَتھ منٛز کوتاہی کران چھُس، سۄ کوتاہی چھِ مےٚ دوٗر۔ بلکہِ اکھ قدم برونٛٹھ، اکھ قدم برونٛٹھ بنوو تۄہہِ یہِ کہِ مُقتدیٖن پزِ دُعا کرُن، بوزنہٕ والٮ۪ن پزِ دُعا کرُن، خۄدایا، یہِ گوٚژھ سُہ چیٖز بیان کرُن ییٚمِچ اَسہِ ضوٚرتھ چھےٚ۔ یہِ گوٚژھ سُہ چیٖز بیان کرُن یُس واریاہ اصل، مگر سون چھُنہٕ سُہ مسلہٕ۔ مثلاً فرض کرو، بہٕ اوسُس کتھ تام کالجس منٛز، اتہِ چھُ مےٚ بیان کرُن لڑکن منٛز، تتہِ لوگ مےٚ بیان کرُن، مردن چھُ یِوان حُکم کرنہٕ پننٮ۪ن مستوراتن سۭتۍ کٔرِن سا اصل سلوٗک، قرآنُک چھُ حُکم، نبی صٲبُن چھُ حُکم۔ یہِ کتھ چھِ واریاہ صحیح، مگر یہِ چھُے نہٕ یِمن بوزن والٮ۪ن ہُنٛد مسلہٕ، یِم چھِ بِچٲرۍ انیر سٲری۔ ٹاپک چھُ واریاہ اصل، مگر یِہُنٛد چھُنہٕ۔ یِتھے کٔنۍ فرض کرو، بہٕ چھُس زمیٖندارن منٛز بیان کران، یِمن لوگ مےٚ ونُن، بوٗزِو سا، دفترن منٛز گژھِ نہ رِشوت کھیٚنۍ، یِمے چھی نہٕ بِچٲرۍ دفترن منٛز، یِمے چھِ گرن منٛز۔ سانٮ۪ن واریاہن بیان کرن والٮ۪ن چھِ یِہے اکھ غلطی گژھان۔ تِم چھِ ٹاپک سُہ تُلان یُس ٹاپک واریاہ اصل چھُ، واریاہ اصل چھُ سُہ، مگر یِمن ہُنٛد مسلہٕ چھُنہٕ سُہ۔ مطلب، بہٕ وَنو تۄہہِ مثال اَکھ۔ یَتھ حاجن علاقس منٛز کتھ تام گامس منٛز، تہِ چھُنہٕ مےٚ پتہ کر، 5-7 ؤری برونٛٹھ، کتھ تام گامس منٛز گوٚو فتنہٕ۔ کیٛاہ فتنہٕ گوٚو؟ آو کُس تام خبر کتیُک، کُس مولانا صٲب آو جمعہ دۄہ۔ جمعہ دۄہ چھُ سُہ بیان کرنس منٛز ونان، بہٕ ہسا بوزناوو تۄہہِ اصلی تٲریٖخ۔ سٲنِس نبی صٲبس ہسا اوس نکاح گۄڈٕنیُک، تِمن اوس حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ یِہے خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا ہسا چھِ، ییٚمہِ سٕنٛز بچی ٲس حضرت فاطمۃ الزہرا، اور حضرت فاطمۃ الزہرا سُنٛد اولاد یُس برونٛٹھ کُن درٛاو دُنیاہس منٛز، تِمن چھِ ونان سید۔ ٹھیٖک چھُ، اوٚتام گوٚو ٹھیٖک۔ یہِ چھُ ونان، مگر بوٗزِو سا، حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، ییٚلہِ تٔمِس وفات سپدے، تٔمِس چھُنہٕ جنازٕ پرنہٕ آمُت۔ کوٚر أمۍ بیان مٔشیٖدِ منٛز۔ لوٗکھ گٔے کنفیوٗز، یہِ کیٛاہ دٔلیٖل؟ أڑۍ چھِ ونان، ہے، أمۍ ووٚن شاید غلط۔ یہِ چھُ ونان، ہے، پانہٕ اَسہِ منٛز چھِ نبی علیہ الصلوۃ والسلام موٗجوٗد، مگر جنازٕ پوٚرکُے نہٕ تٔمِس۔ اکھ أڑۍ ونان دَپان، ہے، أمۍ ووٚن تہِ غلط۔ أڑۍ چھِ ونان، نہ، أمۍ کیٛازِ ووٚن غلط؟ أمۍ آسہِ صحیح ووٚنمُت۔ أڑۍ چھِ ونان، تیٚلہِ پرٛژھو أمِس کتھ کِتابہِ منٛز چھُ۔ أڑۍ چھِ ونان، ہے، کیٛاہ پتہ آسہِ کِتاب آسہِ صحیح کِنہٕ غلط آسہِ۔ بہرحال، گامس منٛز چھُ فتنہٕ۔ کیٛاہ سا؟ أڑۍ چھِ ونان، حضرت خدیجۃ الکبریٰ چھُ جنازٕ پرنہٕ آمُت، أڑۍ چھِ ونان، چھُنہٕ پرنہٕ آمُت۔ چھِ گامس منٛز یِہوٚے بحث چلان۔ چھِ مےٚ فون کران، جناب، اَسہِ وَن تہٕ حظ، تٔمِس چھا جنازٕ پرنہٕ آمُت؟ مےٚ دوٚپُس، اَتھ کیٛاہ دٔلیٖل گٔمٕژ؟ اَتہِ کیٛاہ چھُ گامَس منٛز یہِ، یُس تہِ مےٚ فون کران، سُہ چھُ یِہوٚے پرٛژھان، اَتہِ کیٛاہ مسلہٕ چھُ گوٚمُت؟ دَپان، کُس تام مولوی صٲب اوس آمُت، تٔمۍ حظ چھُ ووٚن یہِ مسجد منٛز مسلہٕ، تہٕ گامَس منٛز گٔے کنٹرورسی، أڑۍ چھِ وَنان غلط ووٚنُن، أڑۍ چھِ وَنان صحیح ووٚنُن، أڑۍ چھِ وَنان کِتابہِ منٛز چھُ، أڑۍ چھِ وَنان غلط کِتاب چھِ، چھُ یِہوٚے بحث چلان۔ مےٚ دوٚپُس، اچھا، اِمام صٲب؟ دَپان، اِمام چھُیی نہٕ اَسہِ۔ یَتھ گامَس منٛز نہ اِمام، تَتھ گامَس منٛز چھِ بِچٲرۍ مُسلمان کَتھ بحثَس منٛز؟ بے فٲیدٕ بحث۔ جناب والا، تِمن چھا جنازٕ پرنہٕ آمُت کِنہٕ نہ؟ اگر پرنہٕ آمُت، تہٕ سُہ گوٚو نبی صٲبُن تہٕ حضرت خدیجہ الکبریٰ تِہُنٛد مسلہٕ۔ اگر چھُنہٕ جنازٕ پرنہٕ آمُت، سُہ آسہِ تِہُنٛد مسلہٕ، چون کتہِ چھُ یہِ مسلہٕ؟ یُس یہِ بِچارٕ مُسلمان چھُ، أمِس ؤنِو أمۍ سُنٛد مسلہٕ۔ ییٚمِس أمِس قیامتہٕ دۄہ پوٗچھ آسہِ، یَتھ دِ بہٕ جواب۔ أمِس کَتہِ یی پرٛژھنہٕ، مےٚ وَن سا جواب، حضرت خدیجہ الکبریٰ چھا جنازٕ پرنہٕ آمُت کِنہٕ نہ؟ یہِ گٔے اِمام صٲبَس غلطی۔ أمۍ بیان کرن وٲلِس گٔے غلطی یہِ۔ أمۍ تُل سُہ ٹاپِک، یُس ٹاپِک چھُ سیٖرتہٕ چٮ۪ن کِتابَن منٛز، مگر سُہ چھُنہٕ یِمَن ہُنٛد۔ تہٕ مُقتدیَس پَزِ دُعا کَرُن، خۄدایا، یہِ بیان کرن وول چھُ آمُت، أمِس ترٛاو تہٕ ذہنَس منٛز سُے چیٖز، یہِ گوٚژھ سُے چیٖز بیان کَرُن، ییٚمِچ مےٚ ضوٚرَتھ چھےٚ۔ ییٚمِچ ضوٚرَتھ ییٚمِس بِچٲرِس جوانَس چھِ أزکِس، ییٚمِس ضوٚرَتھ ییٚمِس أزکِس مٲلِس چھےٚ، ییٚمِس ضوٚرَتھ أزکِس ییٚمِس دُکاندارَس چھےٚ، ییٚمِس ضوٚرَتھ أزکِس سٲنِس سماجَس، یَتھ سماجَس منٛز أسۍ وٕنکیٚنَس چھِ، یِم سٲنۍ اصلی مسائل چھِ، تِمن مسائلن منٛز یِمن یِمن مسلن ہٕنٛز اَسہِ ضوٚرَتھ چھےٚ، تِم۔ اَکہِ پھِرِ گوٚو أکِس گام، أکِس مٔشیٖد منٛز گوٚو جُمعہَس منٛز لڑٲے، جُمعہَس منٛز گٔے لڑٲے۔ اکھ کُس تام صاحب آو تہٕ أمۍ کوٚر بیان، بوٗزِو سا، بہٕ وَنو تۄہہِ اصلی واقعہ کربلا۔ اَتھ واقعہ کربلاہَس منٛز حضرت حسین رضی اللہ تعالیٰ عنہ تہٕ یزید۔ یزیدس ہسا ٲسۍزیو نہٕ وَنان لعنت اللہ، سُہ اوس واریاہ اصل انسان، سُہ اوس واریاہ، تٔمِس تَس ہسا گژھِ وَنُن رضی اللہ تعالیٰ عنہ۔ یِم گٔے بوزن وٲلۍ حٲران سٲری، یہِ گوٚو گۄڈٕنِچ پھِرِ، یہِ چھُ وَنان یزید رضی اللہ عنہ۔ اکھ اکھ گوٚو کھڑا، دوٚپُن، ہے، تیٚلہِ چھُکھ ژٕ تہِ یزیدٕے۔ ٹھیٖک۔ گوٚو مٔشیٖد منٛز فتنہٕ۔ أڑۍ چھِ وَنان أمۍ ووٚن صحیح، أڑۍ چھِ وَنان غلط، أڑۍ چھِ وَنان لعنت اللہ، أڑۍ چھِ وَنان رضی اللہ عنہ، أڑۍ چھِ اَتھٕے بحثس منٛز۔ اور اکثریت چھِ مٔشیٖدِ منٛز تِمن انسانن ہٕنٛز، یِہٕنٛز نماز تہِ چھَنہٕ صحیح۔ بحث چھُ تِمن چلان، یزیدس چھا لعنت کرٕنۍ کہِ یزیدس چھا رحمت اللہ علیہ کرُن؟ میرے بھائی، یزیدس اگر خۄدایَن لعنت آسہِ کٔرمٕژ، سۄ آسہِ تٔمۍ کٔرمٕژ۔ اگر تٔمِس بخشمُت آسہِ، سُہ آسہِ تٔمِس بخشمُت۔ سانہِ لعنت کرنہٕ سۭتۍ رضی اللہ عنہ سۭتۍ کینٛہہ، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ مگر أسۍ چھِ اَتھ بحثس منٛز مُبتلا گٔمٕتۍ۔ قیامتہٕ دۄہ پرٛژھِ نہٕ اللہ تعالیٰ اَسہِ، وَن سا، یزید چھا، ژٕ کیٛاہ اوسُکھ وَنان؟ یزید چھا جنتس منٛز واتناوُن کہِ جہنمس منٛز واتناوُن؟ سُہ چھُے نہٕ میون مسلہٕ۔ اصل پٲٹھۍ گژھِ سانٮ۪ن عٲلمن، یِمن یِم بیان کرن وٲلۍ چھِ، تِمن پزِ سونٛچُن کہِ اُمتس کیٛاہ چھُ اَسہِ دیُن، اُمتس کیٛاہ چھُ اَسہِ ضوٚرتھ، سُے چیٖز گژھِ یِمن۔ اور اُمتس تہِ پزِ دُعا کرُن، خۄدایا، یہِ چھُ بیوٗٹھمُت بیان کرنہٕ خٲطرٕ، أسۍ چھِ بیٖٹھمٕتۍ بوزنہٕ خٲطرٕ، یہِ گوٚژھ اَسہِ سُے مال دیُن ییٚمِچ اَسہِ ضوٚرتھ چھےٚ۔ یِتھ کٔنۍ ژٕ وَنان چھُکھ دُکاندارس، دُکاندارس گوٚژھ آسُن سُہ سورُے چیٖز ایویلیبل ییٚمِچ مےٚ ضوٚرتھ چھےٚ۔ بس۔ یہِ آیہِ تمہیٖدی کتھ، ویسے گٔے تھوڑا زیادٕ طویل، ییٖژ طویل ٲس نہٕ کرٕنۍ، مگر گٔے وۄنۍ یہِ طویل کتھ۔ نیت گژھِ آسٕنۍ ہمیشہ صحیح۔ بہٕ وَنو تۄہہِ بیٚیہِ سمجھاونہٕ خٲطرٕ مثال، مثال سمجھاونہٕ۔ فرض کرو، یتھ جایہِ یُس بیوٗٹھمُت چھُ بیان کرنہٕ خٲطرٕ، سُہ چھُ میون شٲگِرد۔ مُمکِن چھُ تٔمِس آسہِ میانہِ کھۄتہٕ زیادٕ علم خۄدایَن عطا کوٚرمُت، مگر چھُ میون شٲگِرد، تٔمِس چھُ مےٚ نِش پوٚرمُت۔ بیوٗٹھ سُہ یتھ جایہِ بیان، بہٕ چھُس بوزنہٕ والٮ۪ن منٛز بِہِتھ۔ مےٚ گژھِ نہٕ تَمہِ وِزِ ذہنَس منٛز آسُن کہِ میون شاگرد کیٛاہ بوزنایہِ مےٚ دیٖن۔ نہ، مےٚ گژھِ تَمہِ وِزِ ذہنَس منٛز آسُن خۄداے سُنٛد اکھ بندٕ۔ یہِ چھا میون شاگرد کہِ میون وۄستاد کہِ میون کُلیٖگ کہِ کُس؟ مےٚ چھُنہٕ یہِ وٕچھُن، البتہ مےٚ چھُ وٕچھُن یہِ خۄداے سُنٛد اکھ بندٕ چھُ بیان کرنہٕ خٲطرٕ بیوٗٹھمُت۔ مےٚ چھُ توجہ سان بوزُن، میون خۄدا تہٕ میون نبی کیٛاہ فرماوان، یہِ کرِ یہِ وٕنکیٚنَس بیان۔ چھُس بہٕ بِہِتھ، أمۍ پوٚر حدیث۔ کیٛاہ پوٚرُن حدیث؟ أمۍ پوٚر حدیث۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلمو، پتہٕ پوٚر أمۍ حدیث، لا يسرق السارق وهو مؤمن، ولا يزني الزاني وهو مؤمن، ولا يشرب الشارب وهو مؤمن۔ یُتھُے أمۍ یہِ حدیث پوٚر، مےٚ آو ذہنس منٛز، آ، یہِ چھُ مے پوٚرنومُت أمِس۔ یہِ اوس مےٚ کلاسہِ منٛز برونٛٹھ کُن بِہِتھ، بلکہِ مےٚ کریایس ڈانٛٹھ تہِ، أمۍ کریاو غلط کیٛاہ تام، مےٚ کوٚرمُت ترجمہٕ صحیح۔ مے چھُ، مگر اَمہِ وِزِ گژھِ نہٕ مےٚ ذہنس منٛز یُن، یہِ حدیث پاک چھُ أمِس مے پرنومُت، مےٚ پیوٚو سُہ دۄہ یاد، اَمہِ وِزِ چھُ مےٚ فوراً سونٛچُن، بہٕ بوزٕ یہِ کیٛاہ کرِ، پتہٕ کر، أمۍ کوٚر ترجمہٕ۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلمو، ییٚمہِ وِزِ انسان ژوٗرٕ کران چھُ، تَمہِ وِزِ چھُنہٕ تٔمِس منٛز دِلس منٛز ایمان آسان۔ ییٚمہِ وِزِ انسان شراب چٮ۪وان، تَمہِ وِزِ چھُنہٕ تٔمِس دِلس منٛز ایمان آسان۔ ییٚمہِ وِزِ انسان بدکٲری منٛز مُبتلا، تٔمِس چھُنہٕ اَمہِ وِزِ ایمان آسان۔ مےٚ چھُنہٕ بایو یہِ بوزُن، اَمہِ وِزِ گژھِ نہٕ مےٚ ذہنس منٛز یُن، أمۍ کوٚرا ترجمہٕ صحیح کِنہٕ نہ۔ اَمہِ وِزِ گژھِ مےٚ ذہنس منٛز یُن، یِم ترٛشوَے خرٲبی چھا مےٚ منٛز؟ اگر بہٕ بٔچِتھ چھُس، شُکُر خۄدایا، بہٕ چھُسَے بٔچِتھ، نہ چھُے مےٚ زانٛہہ ہُہ چوٚمُت، نہ چھُے مےٚ یہِ کوٚرمُت، نہ چھُے مےٚ یہِ کوٚرمُت، بہٕ چھُسَے بٔچِتھ، آیندہ تہِ کٔرۍزِم حفاظت، چھُ پَرُن مےٚ شُکُر۔ اور اگر خدا نخواستہ بوزنہٕ وٲلِس احساس گوٚو کہِ مےٚ چھےٚ غلطی گٔمٕژ۔ راتھ سوٗز مےٚ کٔمۍ تام لٔڑکَن سوال۔ مےٚ چھےٚ گَرَس منٛز واریاہ پھِرِ ژوٗرٕ کَرِمٕژ۔ بہٕ اوسُس نیُک، بہٕ اوسُس مٲلِس نِوان چَندَس پونٛسہٕ کٔڑِتھ، ماجہِ نِوان کیٛاہ تام کٔڑِتھ، مےٚ چھِ تِم ژوٗرٕ کَرِمٕژ۔ آز چھُس بہٕ سَمجھان، کیٛاہ سا غلط گوٚو مےٚ، مےٚ ؤنۍ تو مےٚ کیٛاہ چھُ کَرُن۔ اَصٕل سوال پرُژھ تٔمۍ۔ واریاہ بَچہٕ آسان کَران یی گَرَن منٛز، بغیر اِجازتہٕ نِوان مٲلِس چَندٕ منٛز کٔڑِتھ، ماجہِ چَندٕ منٛز کٔڑِتھ۔ بلکہِ مےٚ سَمکھیو سُہ لٔڑکہٕ، ییٚمۍ یہِ ووٚن کہِ مےٚ حظ چھُ ماجہِ ہُنٛد خبر کوٗتاہ زیور کُنمُت تہٕ چوٚمُت چھُم چرس۔ ماجہِ ہُنٛد زیور، موج ٲس پریشان گژھان یہِ کوٚت۔ بلکہِ اَکہِ پھِرِ شہرس منٛز گوٚو گرٕ برباد، گرٕ گوٚو بالکل تباہ و برباد۔ کِتھ کٔنۍ؟ کہِ خاندار چھُ آٹو چلٲیِتھ پونٛسہٕ اَنان تہٕ سُہ خانداری حوالہٕ کران۔ أکِس دۄن ؤرین یِتھَے پٲٹھۍ چھُ خانداری تِم پونٛسہٕ حوالہٕ۔ اَکہِ دۄہ چھُ وَنان، "ہے، سُہ ٹھیلہٕ اَن تہٕ یور، بہٕ وٕچھِ ہا تِم پونٛسہٕ کۭتیٛاہ چھِ جمع گٔمٕتۍ، کیٛازِ اَسہِ چھِ بٔچی، أمِس خٲطرٕ تھاوٕ ہا کانٛہہ سۄنہٕ وَس ہٮ۪تھ۔" ہۄم دِژنَس سُہ ٹھیلہٕ أنِتھ۔ یہِ چھُ وۄنۍ اَمہِ منٛز وٕچھان تِم پونٛسہٕ، تِم چھِ واریاہ کَم۔ دَپان، "ہے، مےٚ وَن تہٕ یِم پونٛسہٕ کوٚت چھِ گٔمٕتۍ؟" خاندارَس چھَس وَنان، "ژٕ اوسُکھ دِوان، بہٕ ٲسٕس أتھۍ منٛز ترٛاوان، مےٚ کیٛاہ پَتہ کوٚت گٔے؟" خاندار چھُس وَنان، "مےٚ اوس ذہنَس منٛز یہِ گوٚژھ آسُن یوٗت، یہِ چھُ واریاہ کَم، یہِ کوٚت گوٚمُت پونٛسہٕ؟" خاندارَس چھَس وَنان، "مےٚ چھا پَتہ، ژٕ آسَم دِوان پونٛسہٕ، بہٕ آسہٕ أتھۍ منٛز تھاوان ٹھیلَس منٛز۔" خاندار چھُ وَنان، اچھا، یِتھِس موقعس پٮ۪ٹھ چھِ خاندارَن اَکھ غلطی گژھان۔ بعضے چھُ آسان سُہ صحیح، بعضے چھُ گژھان غلط۔ کیٛاہ؟ خاندارَس چھُ فوراً شک گژھان، أمۍ آسہِ مالِکَن دیُتمُت۔ دَپان، آ، مےٚ چھُ شک، ژےٚ آسہِ تِمَن سوٗزمُت۔ ٹھیٖک چھا؟ ہُہ، تٔمۍ ووٚننَس، تِمَن کیٛازِ سوزٕ ہا بہٕ؟ دَپان، آ، مےٚ چھُنہ پَتہ، ژےٚ چھُے آسان تِہُنٛدُے ہر وقتہٕ۔ چھَس وَنان، لوگُکھ تِہٕنٛزٕ بَلاے۔ بہرحال تہٕ گوٚو جنگ شروع۔ خاندار چھُ وَنان، مےٚ وَن یِم پونٛسہٕ کوٚت چھِ گٔمٕتۍ۔ خاندار چھُ وَنان، ژےٚ، مگر اصلی مسلہٕ کیٛاہ اوس؟ تِمن چھُ جوان لڑکہٕ، سُہ چھُ اوسمُت ڈرگس کران، سُہ اوس یِمن یِوان پونٛسہٕ کٔڑِتھ، ہٮ۪وان چیٖز تہٕ چٮ۪وان۔ أمِس چھِ ہمشیرٕ، تٔمِس چھُ پتہ بوجان کیٛاہ چھُ کران۔ مگر تِم تھٲے زیو بنٛد۔ لڑکہٕ چھُ بِہِتھ۔ خاندار چھُ پنٕنۍ زنانہِ ونان، مےٚ دِ ژٕ حساب۔ یہِ پونٛسہٕ کوٚت چھُ گوٚمُت؟ زنان چھَس ونان، مےٚ چھا پتہ، ژٕ ٲسۍ دِوان، مےٚ تھوٚو ژےٚ۔ بہرحال ووت یہِ خاندار أمِس لاینہِ، ہۄمۍ ووٚننَس کیٛاہ تام، ییٚمۍ ووٚننَس کیٛاہ تام، بٲیِس چھُ پتہ، یہِ چھُ سورُے میون کار۔ بیٚنہِ چھےٚ، تٔمِس تہِ چھُ پتہ، یہِ چھُ بٲے جانَن سورُے کوٚرمُت، مگر تٔمۍ اوٚن نہٕ زیٚوِ پٮ۪ٹھ۔ کیٛازِ؟ بٲے جانَس خبر کیٛاہ وَنہِ مول۔ جناب والا، یِمَن گوٚو پانہٕ ؤنۍ جنگ۔ یَتھ جنگَس منٛز ووٚتھ یہِ لاینہِ زنانہِ۔ بٔچی کوٚر فون ما ہُمَن، مالنہِ کٮ۪ن۔ مےٚ مورکھ، موج ہسا مارہم۔ ہُم چھِ زنان کَمۍ؟ دَپان ڈیڈی جانَن۔ آے کہِ ہُم۔ کوٚرُکھ ییٚمِس حملہٕ، ٹھیٖک چھا؟ اَتھٕے منٛز گوٚو طلاق، اَتھٕے منٛز گٔے لڑٲے، پتہٕ گوٚو طلاق، تِمو تُج پنٕنۍ بٔچی، تِم دۄشوے بچہٕ ہٮ۪تھ تہٕ ژٔلۍ۔ یہِ اوس أمِس بچہٕ سُنٛد سورُے سُہ فتنہٕ۔ کیٛاہ؟ أمۍ اوس سُہ پونٛسہٕ کوٚڑمُت اور ڈرگسس منٛز لوگمُت۔ میرے بھائیو، بہٕ اوسُس سمجھاوان کہِ بوزنہٕ وول ییٚلہِ بوزِ، تٔمِس چھُ یہِ سونٛچُن کہِ کُس چیٖز چھُ یِوان بیان کرنہٕ۔ اگر یہِ کمی مےٚ منٛز چھےٚ، مےٚ چھِ دوٗر کرٕنۍ۔ اتھٕے منٛز چھُ میانہِ خٲطرٕ خٲر، اتھٕے منٛز چھُ میانہِ خٲطرٕ بہتری۔ ٹھیٖک، میون خۄدا یُس چیٖز میانہِ خٲطرٕ حرام کران، سُہ آسہِ نہٕ بِلا وجہ۔ میون نبی صٲب یُس چیٖز میانہِ خٲطرٕ حرام کران، سُہ آسہِ نہٕ بِلا وجہ، تتھ آسہِ وجہ۔ پرٛٮ۪تھ أکِس مُسلمانس گژھِ ذہنس منٛز تھاوُن، یُس چیٖز سٲنۍ خۄدایَن تہٕ سٲنۍ نبی صٲبو حرام کوٚرمُت چھُ، تتھ منٛز چھُ لٲزمن نۄقصان، اس لیے آو سُہ حرام کرنہٕ۔ یہِ چھُنہٕ مُمکِنٕے نہٕ کہِ خۄدا تعالیٰ کرِ سُہ چیٖز حرام یتھ واریاہ فٲیدٕ، توتہِ ژھُنُن حرام کٔرِتھ، زٕہٕنۍ چھُنہٕ مُمکِن یہِ۔ کیٛازِ چھُنہٕ مُمکِن؟ خۄدا تعالیٰ چھُ پانہٕ بیان فرماوان، یہِ سورُے کائنات بنٲے مےٚ تُہنٛدِ خٲطرٕ۔ پانے آرڈر کران، کھیٚیِو، چیٚیِو۔ یا ایھا الذین آمنوا کلوا من الطیبات ما رزقناکم۔ میانیو بندو، یہِ کیٛاہ سا مےٚ تُہنٛدِ خٲطرٕ بہتریٖن چیٖز، طیبات پٲدٕ کٔرمٕتۍ، کھیٚیِو، چیٚیِو۔ هو الذی خلق لکم ما فی الارض جمیعا۔ سُے چھُ تُہُنٛد رب، ییٚمۍ تُہنٛدِ خٲطرٕ سورُے یہِ کائنات بنٲومٕژ چھےٚ۔ سُے سون خۄدا، ییٚمۍ خۄدایَن یہِ سٲرٕے کائنات سانہِ خٲطرٕ بنوو۔ سُے خۄدا اگر کُنہِ چیٖزس ونان چھُ، یہِ چھُ حرام، تتھ آسہِ وجہ۔ بلا وجہ کیٛازِ کرِ اللہ تعالیٰ حرام؟ سُے سون خۄدا یُس ونان، یہِ گوٚو کٹھ۔ أمِس کٹس منٛز چھُ ماز، بیٚیہِ چھُس خوٗن۔ ماز کھیٚزیو، خوٗن چیٚزیو نہٕ۔ اتھ آسہِ وجہ۔ سُے سون خۄدا یُس ونان چھُ، یہِ گٔے گاو۔ أمِس منٛز چھُ ماز، بیٚیہِ چھُس دۄد، بیٚیہِ چھُس خوٗن۔ ماز تہِ کھیٚزیو ذبح کٔرِتھ۔ دۄد چیٚزیو، ییٚلہِ دۄد چیٚیِو تُہۍ۔ خوٗن چیٚزیو نہٕ، اتھ آسہِ وجہ۔ بلا وجہ کیٛازِ کرِ اللہ؟ ییٚلہِ خۄدایَن یہِ ووٚن دودھ پیو، تَمی خۄدایَن ووٚن خوٗن حرام، اتھ آسہِ وجہ۔ بلا وجہ کیٛازِ کرِ اللہ تعالیٰ؟ ہر أکِس مُسلمانس گژھِ یہِ عقیٖدٕ تھاوُن کہِ یہِ کینٛژھا خۄدا تعالیٰ ہن تہٕ نبی صٲبو حرام کوٚرمُت چھُ، تتھ منٛز چھُ لٲزمن کینٛہہ نتہٕ کینٛہہ نۄقصان۔ بلا وجہ کرِ نہٕ اللہ تعالیٰ حرام۔ طے، یہِ چھُ طے بالکل، پتھر کی لکیر۔ البتہ یہِ چھُ مُمکِن کہِ اوٚتام اوس نہٕ پتہ اتھ منٛز کیٛاہ نۄقصان چھُ۔ پتہٕ ییٚلہِ اِنسانن پوٚر، ریسرچ کوٚرُکھ، تحقیٖقات آیہِ کرنہٕ، ٹھیٖک، تعلیٖم بڑے، ادٕ درٛاو نوٚن کہِ اہن سا اتھ منٛز کیٛاہ نۄقصان چھُ۔ مطلب، جانور چھُ حلال۔ حُکم آو کرنہٕ، یہِ کٔرۍزیون ذبح۔ خوٗن گژھِ الگ۔ یہِ خوٗن یِن، خوٗن قطرٕ تہِ گژھِ نہٕ تۄہہِ ٲسس منٛز گژھُن۔ وۄنۍ خۄدایا، یہِ کیٛازِ کوٚرُتھ حرام؟ یہِ چھُ خوٗن بڑٕ ضروٗری چیٖز۔ اَمی سۭتۍ یہِ جسم کھڑا چھُ۔ أمۍ سۭتۍ اگر دۄد درٛاو، سُہ کوٚرُتھ حلال۔ أمۍ سۭتۍ درٛاو پیشاب، سُہ تہِ گوٚو حرام۔ یپٲرۍ درٛاو خوٗن، یہِ کوٚرُتھ حرام۔ ترٛےٚ ژور، پیشاب تہِ حرام، خوٗن تہِ حرام، دۄد حلال۔ جسم چھُ اَکُے۔ اَتھٕے جسمس منٛز چھِ ترٛٮ۪شوَے چیٖز یِم۔ خۄدا تعالیٰ سٕنٛدِ طرفہٕ یہِ جواب، بوز سا، چون میادٕ یُس چھُ، سُہ ہیٚکہِ نہٕ خوٗن ڈایجسٹ کٔرِتھ۔ کیٛازِ چون میادٕ چھُ بنومُت اَمہِ قٕسمُک، یہِ ہیٚکہِ صرف غذا ڈایجسٹ کٔرِتھ۔ ژٕ چھُکھ نہٕ جنگلی جانور، ژٕ چھُکھ نہٕ سٕہہ آمُت، یِم نیوٗلٕے ماز تہٕ خوٗن چھِ چٮ۪وان۔ ژٕ چھُکھ اِنسان۔ ژٕ اگر یہِ خوٗن چٮ۪کھ، زٕ یا ترٛےٚ دۄہ نیرنَے، چون میادٕ گژھِ بِہِتھ، پتہٕ ہٮ۪کَکھ نہٕ ژٕ کِہیٖنۍ کٔرِتھ اَمہِ میادٕ سۭتۍ۔ اس لیے مےٚ تھوٚو یہِ گۄڈٕنیتھٕے خوٗن حرام کٔرِتھ۔ أزیُک تمام میڈیکل ساینس اعلان کٔرِتھ وَنان، اِنسان سُنٛد میادٕ ہیٚکہِ نہٕ خوٗن ڈایجسٹ کٔرِتھ۔ سٲنۍ نبی صٲبن چھُ 1400 ؤری برونٛٹھ بیان کوٚرمُت۔ أزیُک تمام میڈیکل وَنان، بچہٕ یہِ زاو، أمِس کٔرِو سا ختنہٕ حالہٕ۔ صحیح، أزیُک تمام میڈیکل چھُ وَنان، أمِس سٲنۍ نبی صٲبن 1400 ؤری برونٛٹھ بیان کوٚرمُت، ختنہٕ حالہٕ کٔرۍزیو۔ أسۍ ہٮ۪کو سب، خۄدایا، اَسہِ وَن تہٕ ژےٚ اگر یہِ بنومُت چھُتھ یہِ کور اَتھ، یہِ کیٛازِ چھُ اَسہِ کٹ کرُن؟ خۄداے سٕنٛدِ طرفہٕ یی جواب، مگر سُہ یی نہٕ دُنیاہَس منٛز۔ تَتھ یی خۄداے سٕنٛدِ طرفہٕ، میٛانہِ بندا، ژٕ چھُکھ میون بندٕ۔ مےٚ اگر کانٛہہ چیٖز بنوو، مےٚ چھُ پتہ مےٚ کیٛازِ بنوو یہِ چیٖز۔ پتہٕ اگر میٛٲنۍ نبی صٲبن ووٚن، ژھٕن سا کٹ کٔرِتھ، ژےٚ چھُے مانُن، اَتھٕے منٛز چھُ ژےٚ فٲیدٕ۔ مگر خۄدایا، مےٚ آو سمجھ، فٲیدٕ ہسا چھُ، مگر توتہِ چھُس بہٕ سمجھُن چاہان۔ تہٕ جواب یی، سُہ چھے بڑٕ نازُک جاے، تہٕ نازُک جاے گٔژھ نہٕ خرٲبی گژھٕنۍ، تَتھ تھوٚو مےٚ کور لٲگِتھ۔ یِتھ کٔنۍ مکاے وَچھ آسان کور لٔگِتھ۔ آو یہِ دُنیاہَس منٛز۔ سۄ پرٛایویٹ پارٹ چھِ حفاظتَس منٛز، اَتھ چھُ کور لٔگِتھ۔ آ، ووت یہِ دُنیاہَس منٛز۔ خۄدا وۄنۍ یہِ کور چھا تھاوُن یِتھَے کٔنۍ، اَتھ کیٛاہ چھُ کَرُن؟ دوٚپُن، یہِ سَمجھایہِ ژےٚ میون نبی صٲب۔ نبی صٲب فرموو، کر سا کٹ۔ حضرت، اگر أسۍ کٹ کرو نہٕ، تیٚلہِ کیٛاہ گژھِ؟ دوٚپُس، تیٚلہِ وٕچھِو ہُمن۔ کیٛاہ؟ دُنیاہَس منٛز یِمن تہِ ختنہٕ حال چھُنہٕ آسان، تِمن چھُ عموٗماً آسان پیشاب چہِ جایہِ کینسر۔ یِم ختنہٕ حال چھِنہٕ کران، تِمن چھُ عموٗماً گژھان پیشاب چہِ جایہِ کینسر۔ ییٚمہِ وِزِ وٕچھنہٕ آو، مُسلمانن پیشاب چہِ جایہِ کینسر، تتہِ چھُ زیٖرو۔ ییٚلہِ ہُمن یِوان وننہٕ، یِمن نہٕ ختنہٕ حال کوٚرمُت، تتہِ ییٚلہِ تِمن وٕچھنہٕ پیشاب کی جایہِ کینسر کٕمن گوٚو؟ ہُمنٕے۔ یِمن نہٕ ختنہٕ حال، تِمنٕے گژھان کینسر۔ از آو سمجھ اسہِ کہِ سٲنۍ نبی صٲبن چھُ 1400 ؤری برونٛٹھ سُہ چیٖز اسہِ ووٚنمُت، ییٚمیُک فٲیدٕ از چھِ أسۍ وٕچھان۔ جناب، غیر مسلم ڈاکٹر اعلان کران، أسۍ چھِ اعلان کران، مہربٲنی کٔرِتھ ٲسۍزیو ختنہٕ حال کران۔ آیس کُم تام حملہٕ کٔرِتھ۔ کیٛاہ سا، ژٕ کیٛاہ ونان اسہِ مذہب؟ سُہ چھُکھ ہیوٚن۔ ٹھیٖک، تٔمۍ ووٚنکھ، ہے بوٗزِو سا، بہٕ چھُسو نہٕ ونان تۄہہِ مذہب اسلام، بہٕ چھُسو ونان تۄہہِ میڈیکل۔ مےٚ چھُ پانس کوٚرمُت، تُہۍ تہِ کٔرِو۔ سید نبی صٲبن چھُ 1400 ؤری برونٛٹھ۔ یعنی میانہِ سمجھاونُک مطلب چھُ یہِ، مقصد چھُ یہِ، ہر أکِس مسلمانس گژھِ ذہنس منٛز یہِ تصور یہِ روزُن، یہِ کیٛاہ سا میانہِ نبی صٲبو حرام کوٚرمُت چھُ، تتھ منٛز چھُ لٲزماً کینٛہہ نتہٕ کینٛہہ نۄقصان، اس لیے آو سُہ حرام کرنہٕ۔ یِم خانٛدرٕ وٲلۍ چھِ، تِم ہٮ۪کن سمجھِتھ کہِ ییٚلہِ خانٛدر گوٚو، یِمن دۄن بٲژن چھِ پنٕنۍ پنٕنۍ پرٛایویٹ زندگی گُزارٕنۍ، پنٕنۍ پرٛایویٹ معاملات کرٕنۍ، اتھٕے منٛز کھوٚت خۄدایَن حُکُم، بوز سا، ییٚمہِ وِزِ چٲنۍ خانٛداری مینسزن منٛز آسہِ، خبردار نزدیٖک گژھِ نہٕ، دوٗر روزِ۔ یسألونک عن المحیض فاعتزلوا النساء، زنٮ۪ن روٗزیو دوٗر، ولا تقربوهن، نزدیٖک گٔژھزیو نہٕ، یعنی پرٛایویٹ تعلقات کٔرزیو نہٕ قٲیِم۔ ڈِٹیلس منٛز سمجھے جناب، اتھ ہیٚکہِ نہ انسان، خۄدایا کیٛازِ؟ یہِ کیٛازِ کوٚرُتھ ژےٚ منع؟ أسۍ ہے چھِ زٕ بٲژ، زٕ بٲژ یِتھ کٔنۍ راتھ ٲسۍ زٕ بٲژ، آز تہِ چھِ زٕ بٲژ، یِتھ کٔنۍ راتھ ٲسۍ پنٕنۍ پرٛایویٹ معاملات کٔرۍ، آز تہِ کران، اتھ کیٛاہ رُکاوٹ؟ اور فرماو، یہِ چھےٚ مینسزن منٛز، خبردار نہٕ۔ وجہ؟ أزیُک میڈیکل چھُ ونان، اگر مینسز حالتس منٛز زٕ بٲژ پانہٕ ؤنۍ، یا گژھِ مردس بٮ۪مٲرۍ، اور سۄ بٮ۪مٲرۍ یتھ نہٕ کانٛہہ علاجی چھُ پتہٕ، یا گژھِ زنہِ بٮ۪مٲرۍ۔ اور مردس چھُ آسان سُہ چھُ تیوٗت خطرناک تکلیٖف، تُہۍ مٲنِو، اگر یپٲرۍ کِنۍ شراکہِ سۭتۍ یِتھ کٔنۍ چاکھ، پتہٕ ترٛاوو پٮ۪ٹھٕ نوٗن، کیُتھ تکلیٖف گژھِ؟ سُے تکلیٖف چھُ گژھان أمِس، یُس یہِ پرٛایویٹ خۄدایَن حصہٕ بنوومُت چھُ تتھ اندرٕ۔ آز آو وۄنۍ سمجھ خۄدایَن کیٛازِ چھُ حرام کوٚرمُت یہِ۔ بہرحال، یہِ گژھِ عقیٖدٕ تھاوُن۔ وۄنۍ بوٗزِو تُہۍ اصلی، یہِ اوس سورُے تمہیٖد۔ وۄنۍ بوٗزِو تُہۍ اصلی، أسۍ چھِ مُسلمان۔ الحمد للہ رب العالمین۔ یہِ مُسلمان بننس منٛز چھنہٕ سٲنۍ کٕہٕنۍ محنت لٔجمٕژ۔ مُسلمان بننس منٛز چھنہٕ سٲنۍ کٕہٕنۍ محنت لٔجمٕژ۔ کیازِ چھنہٕ محنت لٔجمٕژ؟ أسۍ کٔرۍ خۄدایَن پٲدٕ مُسلمان گرس منٛز۔ اگر أسۍ بدل کُنہِ گرس منٛز آسہٕ ہو زامٕتۍ، پتہٕ آسہِ ہے اَسہِ سوٗنٛچمُت، پوٚرمُت، معلوٗم کوٚرمُت، ریسرچ کوٚرمُت، پتہٕ آسہِ ہے پلان بنوومُت، سُہ کُفر ترٛٲیِتھ یِمو اِسلامس کُن، پتہٕ آسہِ ہے سوٗنٛچمُت رُکاوٹہٕ کیٛاہ، مُشکِلات کیٛاہ، خطرٕ کیٛاہ، سُہ سورُے سوٗنٛچِتھ پتہٕ ییٚلہِ تَمہِ منٛز آسہٕ ہو درٛامٕتۍ أسۍ، واتہٕ ہو أسۍ، أسۍ وَنہٕ ہو، خۄدایا، اَسہِ چھےٚ دِژمٕژ قۄربٲنی واریاہ، مگر اَسہِ چھَنہٕ کٕہٕنۍ قۄربٲنی، کیٛازِ خۄدایَن کٔرۍ پٲدٕ أسۍ مُسلمان گرس منٛز۔ گرس منٛز اوس اَسہِ ایٖمان، مول تہِ مُسلمان، موج مُسلمان، چاہے سُہ مول دیٖندار یا خۄدا نخواستہ دیٖنس منٛز کمزور، مگر اوس مُسلمان۔ چوٗنٛکہِ مُسلمان گرس منٛز زاے، اس لیے اَسہِ آسٮ۪کھ بانٛگ تہِ پٔرمٕژ۔ چوٗنٛکہِ مُسلمان گرس منٛز زاے، اس لیے اَسہِ آسٮ۪کھ ختنہٕ حال تہِ کوٚرمُت۔ اور یہِ چھُ عجیٖب منظر آسان، ییٚمہِ وِزِ بچہٕ چھُنہ یِوان دُنیاہَس منٛز، سُہ چھُ آسان 10-15 مِنٹ برونٛٹھ زامُت۔ یُتھُے دُنیاہَس منٛز آو، أمِس چھِ، یۄس أسۍ سرٛان چھِس کران، پَلو چھِس پَلو لاگان، پَتہٕ چھِس بانٛگ پَران۔ اَتھ چھِ لگان 10-15 مِنٹ مثلاً۔ 10-15 مِنٹ بعد ییٚلہِ یہِ بچہٕ چھُنہ کھۄنہِ منٛز رَٹان، پَتہٕ چھِ أمِس بانٛگ پَران۔ مےٚ چھُ خبر کۭژاہ پھِرِ یہِ تجرُبہٕ کوٚرمُت۔ اور اَمی شوقہٕ گوس بہٕ، بہٕ وٕچھٕ ہا اَتہِ کیٛاہ گژھِ تَمہِ وِزِ۔ اللہ اکبر۔ فرض کرو، یہِ بچہٕ چھُ آسان أچھِ بنٛد کٔرِتھ، بے ہوش۔ یُتھُے بانٛگ پَران، یہِ چھُ فوراً أچھ کھولان۔ تو ییٚلہِ اللہ تعالیٰ اولاد عطا کٔرِو، تُہۍ وٕچھزیو۔ بعضے چھُ آسان بچہٕ برٛسان، یُتھُے بانٛگ سٹارٹ گٔے، چھُ فوراً خاموش ژھۄپ۔ اور مےٚ چھُ یہِ تہِ وٕچھمُت، یُتھُے بانٛگ پٔرٕکھ، تٔمۍ تُج أنٛگٕچ یِتھ کٔنۍ، تُج۔ مےٚ چھُ وٕچھمُت یِتھ کٔنۍ۔ سٲری گٔے حٲران۔ بہٕ تہِ گوس حٲران، مےٚ دوٚپ، خۄدایا، أمِس کٔمۍ ووٚن یہِ؟ یہِ وٕنۍ آو ماجہِ ہٕنٛزِ أڑۍ منٛز دُنیاہَس منٛز۔ ٹھیٖک، اَمہِ پَتہٕ کیٛاہ گژھِ؟ یُتھُے أمِس یہِ موج بَبہِ کُن لاگہِ، 1 یا 2 سیکنڈ گژھن، یہِ لاگہِ فوراً ژٕہ دیُن۔ أمِس کٔمۍ ہیٚچھنوو یہِ ژٕہ دیُن؟ یہِ آو نا وٕنۍ، أمۍ نہ چھِ کانٛہہ ٹریننگ کٔرمٕژ تَتہِ، نہ چھُنس کٲنٛسہِ ووٚنمُت، نہ کٲنٛسہِ سمجھومُت۔ ٹھیٖک، أمِس کُس وَنان ہے ژٕ دِ ژٕہ؟ کیٛازِ ژےٚ چھی اللہ۔ مےٚ چھُ یہِ تہِ وٕچھمُت کہِ ییٚمہِ وِزِ ییٚلہِ بَچہٕ چھُنہ زٮ۪وان، گۄڈٕ چھِ آسان بانٛگ پَرٕنۍ، پَتہٕ چھِ أمِس کھٔزٕر پیوٗنٛت ژٔپِتھ أمِس بَچَس ٲسَس منٛز ترٛاوان، تَتھ چھِ وَنان تہنیٖک کرنا۔ سُہ چھُ حدیٖث پاکَس منٛز تہنیٖک۔ ییٚلہِ یہِ چھُ ہیٚچھُن آسان، ییٚلہِ بَچہٕ خۄدا تعالیٰ عطا کَرِ، تَمہِ وِزِ کیٛاہ کیٛاہ چھُ کَرُن؟ تَتھ منٛز چھُ کھٔزٕر آسان اَکہِ سایڈٕ تھوڑا تھوڑا نرم کَرُن، نرم کٔرِتھ پَتہٕ چھِ أمِس بَچَس ترٛاوان ٲسَس منٛز۔ سُہ چھُ 1-2 سیکنڈ اِنتظار کَران، پَتہٕ چھُ فوراً دِوان ژٕہ لاگُن۔ اور ژٕہ دِوان دِوان پَتہٕ چھُ سُہ، ییٚلہِ تٔمِس واپَس نِوان کٔڑِتھ، سُہ چھُ کَران، یہِ تہِ چھُ کَران سُہ۔ یہِ کُس أمِس ہیٚچھناوان؟ سُے خۄدا۔ ٹھیٖک چھُ۔ اَمہِ پَتہٕ کیٛاہ چھُ گژھان؟ یہِ چھُ وۄنۍ دۄد تہِ لاگان چیوٚن، سورُے کینٛہہ۔ اَکھ ٹایم چھُ یِوان، بَس مےٚ چھُ برونٛٹھِم کَتھ بیان کَرٕنۍ، اَکھ مرحلہٕ چھُ یِوان، تَمہِ وِزِ چھُ عجیٖب خۄداے سُنٛد قۄدرت ظٲہِر گژھان، خۄداے سُنٛد قۄدرت۔ سُہ گوٚو یہِ، ییٚمہِ وِزِ یہِ بَچہٕ چھُ آسان، 2-3 رٮ۪تھ گٔے أمِس وٲنٛس، یہِ چھُ اچانک لاگان کَشُن۔ أمِس چھُ محسوٗس گژھان، مےٚ چھُ جسمس منٛز کیٛاہ تام مسلہٕ، تَتھ چھُ علاج کَشُن۔ یہِ چھُ لاگان وۄنۍ کَشُن۔ ٹھیٖک چھُ، اوٚتام چھُ ٹھیٖک۔ جناب والا، اَتھ منٛز چھُ عجیٖب چیٖز گژھان یہِ کہِ اگر أمِس ڈٮ۪کَس آسہِ کَشُن تہٕ کَشہِ یِتھ کٔنۍ، بٕتھِس آسہِ کَشُن تہٕ کَشہِ یِتھ کٔنۍ، بُمَن آسٮ۪س کَشُن تہٕ اَتھ تہِ کَشہِ یِتھ کٔنۍ، لیکن اگر أچھ آسٮ۪س کَشُن، زٕہٕنۍ کَرِ نہٕ یِتھ کٔنۍ، یہِ کَرِ یِتھ کٔنۍ۔ یہِ چھا صحیح؟ أمِس کُس چھُ ہیٚچھناوان یہِ؟ اللہ۔ سُے اللہ چھُ سون خۄدا، یُس یہِ کران چھُ سورُے۔ لہذا أسۍ چھِ ایٖمان وٲلۍ، الحمدللہ رب۔ ایٖمان وٲلۍ چھِ، اَسہِ چھُ جناب میڈل دِوان سون نبی صٲب، جناب محمد رسول اللہ۔ تِمو دیُت میڈل اَسہِ۔ کیٛاہ میڈل دیُتُکھ؟ فرمووُکھ، طوبیٰ، یہِ چھُ حدیث پاک، یِم عٲلِم آسان، تِمن یی سمجھ، یِمو پوٚرمُت آسہِ۔ اکھ کِتاب چھِ یِوان سانٮ۪ن مدرسن منٛز پرناونہٕ، تَتھ چھِ وَنان مشکات شریف۔ ٹھیٖک، یہِ چھِ کِتاب یِوان مدرسن منٛز پرناونہٕ۔ عٲلِم بننہٕ برونٛٹھ یُس اکھ ؤری چھُ آسان، تَتھ منٛز چھِ آسان کِتاب مشکات، تَتھ لاسٹ کِس پیجس پٮ۪ٹھ چھُ یہِ حدیث موجوٗد۔ اور تَتھ کِتابہِ منٛز چھُ حدیث آمُت بجہِ کِتابہِ منٛز۔ بٔڑ کِتاب چھِ مسند احمد ابن حنبل، تَتھ منٛز چھُ یہِ حدیث۔ مسند احمد ابن حنبل گٔے سۄ کِتاب یُس امام احمد ابن حنبلن لیچھمٕژ چھےٚ۔ امام احمد ابن حنبل گوٚو سُہ امام، یِم ژور امام چھِ، ژورو امامو منٛز گوٚو امام احمد ابن حنبل اکھ امام۔ سُہ اوس امام تہِ، مجتہد تہِ، فقیہ تہِ تہٕ محدث تہِ۔ تٔمۍ چھِ کِتاب لیچھمٕژ مسند احمد ابن حنبل، تَتھ منٛز چھِ 35,000 حدیث، تَتھ منٛز چھُ یہِ حدیث۔ کیٛاہ حدیث؟ فرموو جناب رسول اکرم، طوبیٰ، خوشخبری تہٕ مبارک، لمن رآنی، تٔمِس انسانس ییٚمۍ انسانن میون ملاقات کوٚر، وآمن بی، بیٚیہِ کوٚرُن ایمان تہِ قبول۔ خوشخبری مبارک تٔمِس انسانس ییٚمۍ انسانن میون ملاقات، میٲنۍ زیارت کٔر، بیٚیہِ کوٚرُن ایمان تہِ قبول۔ أسۍ چھِنہٕ اتھ منٛز۔ یہِ چھُ صاحب صٲبن۔ یِمو ملاقات تہِ کوٚر، زیارت تہِ کٔر، یہِ چھُ تِمنٕے مبارک۔ پتہٕ فرموو برونٛٹھ کُن، وطوبیٰ سبع مرات لمن لم یرانی وآمن بی، ستہِ پھِرِ مبارک تٔمِس انسانس، ییٚمۍ انسانن میون ملاقات آسہِ نہٕ کوٚرمُت اور امہِ باوجود آسہِ ونان، میون نبی چھُ محمد رسول اللہ۔ الحمدللہ، أسۍ چھِ اتھ کیٹگری منٛز شٲمِل۔ چاہے پٔتمِسٕے صفس، لاسٹ کِس صفس، مگر چھِ۔ کیازِ چھِ؟ أسۍ چھِ اعلان کٔرِتھ ونان، سون نبی محمد رسول، سون خدا سُہ خدا ییٚمۍ کائنات بنوو۔ أسۍ چھِ خدایس پنُن خدا اور نبی صٲبس پنُن نبی ڈکلیئر کٔرِتھ، اعلان کٔرِتھ ونان۔ اور ینہٕ پتہٕ زاے، تنہٕ پتہٕ چھِس وٕنِس تام، اشہد ان لا الہ الا اللہ و اشہد ان محمدا۔ لُکو بوٗزِو، بہٕ چھُس اعلان کٔرِتھ ونان، کائناتُک مالک تہٕ خالق تہٕ میون رب چھُ سُے رب، ییٚمۍ سُنٛد تعارف کرنٲے أسۍ جناب محمد رسول اللہ۔ سون نبی چھُ سُے نبی، ییٚمۍ سُنٛد تعارف کرنٲے أسۍ پانہٕ خدا تعالیٰ ہن۔ خدا تعالیٰ ہن فرموو، یہِ چھُ میون نبی، اَسہِ کوٚر تسلیم۔ بلکہ أسۍ ہٮ۪کو ؤنِتھ، خدایا، چون نبی صٲب چھُے نہٕ کٔشیٖرِ آمُت، تہٕ أسۍ تہِ چھِی نہٕ تور گٔمٕتۍ۔ تہٕ یَتھ زمانَس منٛز تِم ٲسۍ، أسۍ ٲسی نہٕ تَمہِ زمانہٕ۔ اور یَتھ زمانَس منٛز أسۍ چھِ، تَتھ زمانَس منٛز چھِنہٕ تِہُنٛد۔ مگر خدایا، چٲنۍ نبی صٲبو چھُ چون سورُے دیٖن صحابہٕ صٲبَن تام، صحابہٕ صٲبو واتنوو پَتہٕ تابعیٖنَن، تابعیٖنو واتنوو تبع تابعیٖنَن، پَتہٕ بُزرگانِ دیٖن، پَتہٕ اولیاء کرام، پَتہٕ امام، پَتہٕ محدثیٖن، محدثیٖنو چھِ حدیث برونٛٹھ کُن پکنٲومٕتۍ، امامو پکنوو یہِ ہسا دیٖنٕکۍ مسائل برونٛٹھ کُن، اولیاء کرامو پکنوو تصوف برونٛٹھ کُن، ہوتے ہوتے پتہٕ ٲسۍ کینٛہہ چٲنۍ خداے سٕنٛدۍ نیک بندٕ، تِم آے پننہِ مُلکہٕ پٮ۪ٹھ وٲتۍ یور کٔشیٖرِ، چٲنۍ ٲس مہربٲنی، تِمو دِژ قۄربٲنی، سانیو تِمو پرٛانیو زِٹھیو، تِہُنٛد اوس قسمت، تِمو کوٚر اسلام قبول، بنے تِم مُسلمان، تِہنٛدی نسل چھِ أسۍ، اَسہِ تام چھُ چون دیٖن ووتمُت، أسۍ چھِ اعلان کٔرِتھ وَنان، ژٕ چھُکھ سون خۄدا اور محمد رسول اللہ سٲنۍ نبی۔ لہذا أسۍ چھِ تَتھ کیٹاگری منٛز شٲمِل، یِمن چٲنۍ نبی صٲبَس ستہِ پھِرِ مُبارک کوٚرمُت چھُ۔ شک چھُنہٕ گوٚمُت۔ البتہ تُہۍ ہیٚکِو سوال یہِ کٔرِتھ کہِ صحابہٕ صٲبَن چھُ اَکہِ پھِرِ مُبارک، اَسہِ کیٛازِ ستہِ پھِرِ؟ تیٚلہِ چھا سون درجہٕ تھوٚد؟ جواب، نہ، نہ، سُہ چھُنہٕ سوالٕے۔ سون درجہٕ آسہِ تِہِنٛدِ کھۄتہٕ تھوٚد، سُہ چھُنہٕ سوالٕے، سُہ چھُنہٕ تصور تہِ نہٕ۔ بلکہِ کیٛاہ، سٲرٕے اُمت اگر اَکہِ سایڈٕ ترٛاوون اور اَکہِ سایڈٕ اگر آسہِ اکھ صحابہٕ صٲب، ییٚمۍ واریاہ کم ٹایم گُزورمُت چھُ نبی صٲبس سۭتۍ، ٹھیٖک چھا؟ یہِ ہیٚکہِ نہٕ أمِس مُقابلہٕ کٔرِتھ۔ سیوٚدُے کتھا چھِ۔ کِتھ کٔنۍ ہیٚکہِ مُقابلہٕ؟ سُہ صحابہٕ صٲب، ییٚمۍ واریاہ کم ٹایم آسہِ گُزورمُت نبی صٲبن صلی اللہ علیہ وسلمن سۭتۍ، تٔمۍ سُنٛد درجہٕ چھُ پوٗرٕ اُمتس منٛز ساروی کھۄتہٕ تھوٚد۔ اس لیے تِمن اگر اکہِ پھِرِ مُبارک آو کرنہٕ، تتھ چھُ وجہ۔ اور اسہِ اگر ستہِ پھِرِ آو مُبارک کرنہٕ، اتھ تہِ چھُ وجہ۔ تِمن آو مُبارک کرنہٕ اکہِ پھِرِ، اس لیے کہِ تِمو چھِ پانہٕ پننیو أچھو زیارت کٔرمٕژ جناب رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ چھنہٕ کٲنٛسہِ زیارت کٔرمٕژ۔ تِمو چھُ اسہِ مون نادیدہ۔ خۄداے سٕنٛدِس وننس پٮ۪ٹھ کوٚر تسلیم سون نبی محمد رسول اللہ، اس لیے آو ستہِ پھِرِ مُبارک۔ ییٚمہِ وِزِ وۄنۍ خۄدا تعالیٰ ہن اسہِ یہِ انعام عطا کوٚر، وۄنۍ کیٛاہ چھُ اسہِ اصل پٲٹھۍ سمجھُن؟ بس، وۄنۍ کیٛاہ بوٗزِو تُہۍ اصل پٲٹھۍ کیٛاہ کیٛاہ چھُ۔ جناب، گۄڈٕنیُک مسلہٕ، یِم بوزنہٕ والٮ۪ن منٛز یِم جوان چھِ، بوزنہٕ والٮ۪ن منٛز یِم جوان چھِ، تِم تھاوِن اصل پٲٹھۍ توجہ۔ نمبر 1، پننِس ایمانس چھو حفاظت کرٕنۍ۔ نمبر 2، پننِس کردارس چھو حفاظت کرٕنۍ۔ نمبر 3، پننِس صحتس چھو حفاظت کرٕنۍ۔ نمبر 4، پننٮ۪ن عاداتن چھو حفاظت کرٕنۍ۔ ایمانس حفاظت کرنُک مطلب کیٛاہ گوٚو؟ أزیُک دور چھُ سُہ، یتھ منٛز خطرٕ چھُ کہِ ایمان وٲلِس سٕنٛدِس دِلس منٛز شک، خبر خۄدا چھا کِنہٕ نہ۔ ایمان وٲلِس گژھِ شک، خبر نبی صٲب چھا ٲسمٕتۍ نبی کِنہٕ نہ، خبر سون اسلام چھا حق کِنہٕ نہ۔ یہِ شک کپٲرۍ ہیٚکہِ گٔژھِتھ؟ یہِ شک ہیٚکہِ گٔژھِتھ شیطٲنی شک، بعضے چھِ انسان سٕنٛدِ ذٔریعہٕ۔ انسان تہِ چھِ کٲم کرن وٲلۍ، دَپان، نہ، وَن سا، ہاو سا، کَتہِ چھُ خۄدا؟ بہٕ مانہٕ نہٕ، یوٚتام نہٕ مےٚ ہاوَکھ۔ مےٚ نِش آو امام صٲب، سُہ اوس واریاہ زیادٕ غمزدٕ۔ یہِ چھُ مےٚ وَنان، مےٚ حظ چھُ کمر پھُٹمُت۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حظ اوس بچہٕ، یہِ حظ چھُ کتھ تام کالجس منٛز کِنہٕ یونیورسٹی منٛز پران۔ أمۍ واریاہ کال گوٚو، اَسہِ اوس محسوٗس گژھان، یہِ چھُنہٕ صحیح حالتس منٛز۔ أمِس چھِ کیٛاہ تام انہار چھِ أمِس بدلی۔ أمۍ سُنٛد انداز ہسا اوس ژھۄپہٕ ژھۄپہٕ اوس آسان، کتھ تہِ اوس نہٕ کران، بیٚیہِ اوس موٗڈس منٛز آسان، شک اوس کیٛاہ تام کہِ یہِ چھُنہٕ صحیح حالتس منٛز۔ مگر راتھ ہسا آو میون بچہٕ، سُہ چھُ مےٚ ونان، ڈیڈی جانا، ژٕ چھُکھ مٔشیٖد منٛز نٮ۪ماز پرناوان، کوتاہ کال گوٚوُے ژےٚ نٮ۪ماز پرناوان؟ تتہِ چھا کُنہِ خۄدا؟ ژےٚ چھُتھا وُچھمُت خۄدا کُنہِ؟ یہِ کوٚت چھُ ووتمُت؟ لہذا پننِس ایٖمانس کٔرۍزیو حفاظت۔ مُمکِن چھُ کانٛہہ سُہ چیٖز پیٚیہِ کرُن، ییٚمہِ سۭتۍ ایٖمان گژھِ ختم۔ کیٛازِ پیٚیہِ کرُن؟ تتھ آسہِ کینٛہہ وجہ۔ مثلاً، پریشر آو، آرڈر آو، ٹھیٖک، لالچ آو دِنہٕ، ژٕ کر سا یہِ، اور تَمہِ سۭتۍ گژھِ ایٖمان ختم۔ یہِ چھُ پرٛٮ۪تھ أکِس ایٖمان وٲلِس سمجھُن، کُس کُس چیٖز چھُ ییٚمہِ سۭتۍ ایٖمان ختم گژھان چھُ، بہٕ کرٕ نہٕ سُہ چیٖز، چاہے کینٛہہ سَدٕ گٔژھِتن۔ یہِ چھُ بڑٕ سنجیدگی سان ہر أکِس سمجھُن کہِ خۄدایَن چھُ مےٚ ایٖمانٕچ دولت، ایٖمانٕچ نعمت عطا کٔرمٕژ۔ کانٛہہ سُہ چیٖز کرٕ نہٕ بہٕ، ییٚمہِ سۭتۍ میون ایٖمان ختم گژھِ۔ تَتھ منٛز آسَن واریاہ چیٖز تِم، یِمَن مُتعلِق اِنسان سمجھان، یہِ چھُ معموٗلی، اَمہِ سۭتۍ کیٛاہ گژھِ، مگر سُہ چھُ آسان زہر۔ اگر کانٛہہ اِنسان یہِ سمجھِ کہِ ترٛیشہِ گِلاس چیوٚو مےٚ، تَمہِ سۭتۍ گوٚو فٲیدٕ، جوٗس گِلاس تہِ چیوٚم، تَمہِ سۭتۍ تہِ اوس فٲیدٕ، لیٚسہِ گِلاس تہِ چیوٚم، تَتھ تہِ اوس مَزٕ، ٹھیٖک چھا؟ بیٚیہِ کانٛہہ کیٛاہ؟ مگر تِتھَے کٔنۍ اَکھ گِلاس، اَکھ گِلاس نہٕ، اَکھ کَپا، کَپ تہِ نہٕ، چمچَس برابر اگر چَمہٕ بہٕ تیزاب، تیٚلہِ کیٛاہ بَنہِ أمِس؟ ترٛیشہِ گِلاس چھُ ترٛیشہِ گِلاس، تیزاب چھُ تیزاب۔ اَتھ اگر اِنسانَس دھوکہٕ لَگہِ، یہِ تہِ چھُ لِکوِڈ، یہِ تہِ چھُ قطرٕ، ہُہ تہِ چھُ قطرٕ، ییٚلہِ ہُمہِ سۭتۍ کینٛہہ کوٚر نہٕ تہٕ ییٚمہِ سۭتۍ کیٛاہ گژھِ؟ جناب، ہُہ چھُ الگ چیٖز، یہِ چھُ الگ چیٖز۔ واریاہَن چھُ دھوکہٕ لَگان کہِ جناب، اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ، اور تَمہِ سۭتۍ چھُ آسان ایٖمان ختم گوٚمُت۔ یہِ چھُ ہر أکِس سمجھُن، فِکر کَرٕنۍ، کُس چیٖز بولُن، کۄس حرکت کَرٕنۍ، ییٚمہِ سۭتۍ ایٖمان ختم گژھان چھُ، تَتھ چھُ پرہیز کَرُن۔ اور خصوٗصاً أزکِس نوجوان، اچھا، اَتھ منٛز چھِ ویب سایٹ، تِم چھِ یِہوٚے کٲم کَران وٕنکیٚنَس۔ اَتھ منٛز چھِ واریاہ اَتھٕے مُہِمہِ منٛز دٔگِتھ کہِ ایٖمان والٮ۪ن ایٖمان گوٚژھ ختم گژھُن۔ بلکہِ اَکھ اوس مےٚ اوترٕ وَنان، دَپان، کُس تام نوٚو گرُپ ہسا چھُ درٛامُت۔ تِم چھِ وَنان، أسۍ چھِ ایٚکس مُسلِم۔ اَمہِ برونٛٹھ ٲسۍ أسۍ مُسلمان، وۄنۍ چھِنہٕ آز أسۍ مُسلمان۔ پَتہٕ چھِ تِم تِم کَتھٕ وَنان، ییٚمہِ سۭتۍ بوزنہٕ وول پریشان گژھِ۔ بلکہِ تۄہہِ منٛز یِم چینلَن منٛز چھِ آسان، اَصٕل پٲٹھۍ تھٲیِو ذہنَس منٛز، یِم چینلہٕ وٲلۍ چھِ، تِہُنٛد چھُ مِشن کیٛاہ؟ کہِ اِسلامَس مُتعلِق تُلو سُم سوال، ژھٕنوکھ یِم مُسلمان کَنفیوٗز کٔرِتھ۔ تِم چھِ اَمی انداز تَتہِ سُہ ڈِسکشن کرناوان کہِ بوزنہٕ وٲلۍ سٲری گژھن کَنفیوٗز گژھٕنۍ۔ تِم چھِ، مطلب، نہ کانٛہہ تہِ مسلہٕ تُلان تِم تہٕ مسلس واتناوان تَتھ جایہِ یَتھ نہٕ کٕہٕنۍ نتیٖجہٕ نیرِ اور بوزنہٕ وٲلۍ آسن سٲری کَنفیوٗز گٔمٕتۍ۔ بہرحال، پننِس ایٖمانس کٔرۍزیو حفاظت۔ تِمن تمام آنکھ بند کر کے أسۍ چھِ اعلان کٔرِتھ وَنان، سون دیٖن اسلام دیٖنِ حق۔ آنکھ بند کر کے اعلان کران، سون خدا، خداے برحق۔ أچھ بند کٔرِتھ، أچھ ؤٹِتھ چھِ أسۍ اعلان کٔرِتھ وَنان، سون نبی، نبی برحق۔ أسۍ چھِ اعلان کٔرِتھ وَنان، رضیت باللہ تعالیٰ ربا وبالاسلام دینا وبمحمد صلی اللہ نبیا ورسولا۔ أسۍ چھِ مطمئن، سون رب گوٚو سُہ، ییٚمۍ کائنات بنوومُت۔ أسۍ چھِ مطمئن، سون نبی گوٚو سُہ، محمد رسول اللہ۔ أسۍ چھِ مطمئن، سون دیٖن، دیٖنِ اسلام۔ أسۍ چھِ مطمئن، سون قرآن کتاب برحق۔ یہِ گژھِ یقیٖناً۔ پتہٕ اگر کُنہِ جایہِ کنفیوٗجن گژھِ، سُہ چھُ کٲنٛسہِ عٲلمس سمکھُن، سُہ کرِ سُہ کنفیوٗجن دوٗر۔ مۄکلیو یہِ اکھ۔ دوٚیِم چیٖز یتھ واریاہ زیادٕ تۄہہِ حفاظت چھو کرٕنۍ، سُہ گوٚو پنُن کیریکٹر۔ کیریکٹر مطلب کیٛاہ گوٚو؟ بایا، خۄدایَن چھُنکھ سُہ دُنیاہَس منٛز اوٚنمُت، فریش جوٲنی چھَنَے دِژمٕژ۔ کانٛہہ ڈِفیکٹ چھُنَے نہٕ تھوٚومُت۔ تٔمِس اوس طاقت۔ سُہ سوزِ ژےٚ دُنیاہَس منٛز أچھو روٚستُے۔ ژےٚ آسی اوٚن۔ سُہ سوزِ ژےٚ دُنیاہَس منٛز، ژٕ آسکھ کوٚل۔ یہِ کیٛاہ وٕنۍ ٲسۍ أسۍ یہِ بَچہٕ وٕچھ مےٚ، مےٚ گوٚو واریاہ زیادٕ محسوٗس۔ أمِس بَچَس چھُ کیٛاہ تام ایٚکسِڈٮ۪نٛٹ گوٚمُت، اَتھ ایٚکسِڈٮ۪نٛٹَس منٛز چھُ، تٔمِس چھُ دٮ۪مٲغی حالت تہِ چھَس نہٕ ٹھیٖک، کَتھ تہِ چھُنہٕ ہٮ۪کان کٔرِتھ، بوٗزِتھ تہِ چھُنہٕ ہٮ۪کان، أچھَن تہِ چھُس کَور۔ اگر خۄدایَن مےٚ پوٗرٕ جسم عطا کوٚر، یہِ پوٗرٕ جسم، یہِ چھُ خۄداے سٕنٛز امانت، خۄداے سٕنٛز رحمت، خۄداے سٕنٛز مہربٲنی۔ ٹھیٖک چھا؟ اَتھ گژھن زٕ چیٖز گژھن نہٕ گژھٕنۍ اَتھ۔ نمبر 1، جسمٲنی انفیکشن تہِ گوٚژھ نہٕ گژھُن تہٕ کردارُک انفیکشن تہِ گوٚژھ نہٕ گژھُن۔ یہِ چھُ وۄنۍ سمجھُن۔ فرض کرو، خدا نخواستہ، خدا نخواستہ، لڑکس چھُ چکر یِوان، أمِس چھُ کیٛاہ تام ڈِفیکٹ گوٚمُت دٮ۪ماغس۔ خدا نخواستہ، أمِس چھُ پیشاب، بار بار پیشاب یِوان، راتس چھُ 10 پھِرِ وۄتھان، أمِس چھُ سمجھُن مےٚ چھُ کیٛاہ تام گڑبڑ گوٚمُت، أمِس چھُ علاج کرُن۔ یِتھ کٔنۍ اِنسان سٕنٛدِس جسمس انفیکشن گژھان چھُ، پتہٕ چھُ آسان تتھ علاج کرُن، تِتھے کٔنۍ چھُ اِنسان سٕنٛدِس کردارس تہِ انفیکشن گژھان، تتھ چھُ آسان علاج کرُن۔ مثلاً، سون سُہ بچہٕ یُس ڈرگس کران چھُ، سون سُہ بچہٕ ییٚمِس کٲنٛسہِ سۭتۍ غلط تعلقات چھِ۔ سُہ بچہِ یُس پوٗرٕ راتس موبایلس سۭتۍ چھُ آسان۔ سُہ بچہِ ییٚمِس اوٚتام نِندرٕے چھَنہٕ یِوان، یوٚتام نہٕ سُہ ڈانس وٕچھِ۔ سون سُہ بچہِ یُس راتہٕ تہِ وٕچھان چھُ، ییٚمیُک تذکرٕ مٔشیٖد منٛز کرُن مُشکِل۔ سُہ سون بچہِ، بچہِ کیٛاہ سٲری اکھ، سُہ سون بچہِ یُس راتلہِ چاہے جانور، چاہے مرد تہٕ زنہِ، چاہے کُس کسُن کیٛاہ کیٛاہ، اگر بہٕ محتاط لفظن منٛز ونہٕ، سیکچُول سیٖنز، یُس وٕچھِ راتس، اکھ مطلب گوٚو، یہِ چھُ پننٮ۪ن أچھن نار دِوان۔ اکھ مطلب گوٚو، یہِ چھُ پننٮ۪ن أنٛگجن نار دِوان، ییٚمہِ سۭتۍ یہِ کران چھُ یہِ۔ اکھ مطلب گوٚو، یہِ چھُ پننِس کردارس برباد ژھٕنان کٔرِتھ۔ یہِ چھُ ذبح کران پننِس کردارس۔ خۄدایَن چھُنہ سُہ بنوومُت پاک صاف۔ کٕہٕنۍ ڈِفیکٹ چھُنہٕ أمۍ تھوٚومُت۔ نہ کردار اعتبار، نہ جسمٲنی اعتبار۔ وۄنۍ چھِ چٲنِس اَتھَس منٛز چٲنۍ جوٲنی، وۄنۍ چھِ چٲنِس اَتھَس منٛز چون کردار۔ ژٕ ہٮ۪کَکھ پنٕنۍ جوٲنی برباد تہِ کٔرِتھ، ژٕ ہٮ۪کَکھ پنٕنۍ جوٲنی حفاظت تہِ کٔرِتھ۔ ژٕ ہٮ۪کَکھ پنُن کردار محفوظ تہِ تھٲوِتھ اور ژٕ ہٮ۪کَکھ پنُن کردار برباد تہِ کٔرِتھ۔ دۄشوَے نموٗنہٕ چھِ برونٛٹھ کَنہِ ژےٚ۔ مُمکِن چھُ چانٮ۪ن دوستن منٛز، مُمکِن چھُ چانٮ۪ن ہمساین منٛز، مُمکِن چھُ چانٮ۪ن کلاس فیلوَن منٛز، مُمکِن چھُ چانہِ کمپنی منٛز آسہِ کانٛہہ نتہٕ کانٛہہ یُس ییٚمہِ کردارُک آسہِ، ہُم کردارُک آسہِ۔ مُمکِن چھُ ژٕ زانان سُہ لڑکہٕ تہِ یُس برباد گوٚمُت چھُ، اور مُمکِن چھُ ژےٚ آسہِ نظرن تل سُہ لڑکہٕ تہِ یُس محفوظ چھُ۔ وۄنۍ چھُ ژےٚ پانہٕ فٲصلہٕ کرُن، ژٕ کیٛاہ کرکھ۔ تہٕ میرے نوجوان بھائیو، اصل پٲٹھۍ تھٲیِو ذہنس منٛز، تُہنٛز جوانی چھو تُہنٛدٮ۪ن اتھن منٛز امانت۔ اتھ اگر تُہۍ حفاظت کرنس منٛز کامیاب گٔیِو، تُہۍ چھِو واریاہ بٔڑِس میڈلٕکۍ مستحق۔ اور اگر ژےٚ کوتاہی کٔرتھ، ژےٚ آسی جسمٲنی خرٲبی تہِ ہیٚکی گٔژھِتھ، اخلٲقی خرٲبی تہِ ہیٚکی گٔژھِتھ۔ ژٕ آسٮ۪کھ جسمٲنی اعتبار تہِ ہیٚکھ ژٕ انفٹ گٔژھِتھ۔ آز چھُکھ ژٕ مکمل صحیح جوان، جناب، أچھ تہِ چھِ ٹھیٖک، باقٕے سورُے کینٛہہ ٹھیٖک، اور اتھ منٛز ہیٚکہِ نہٕ ژےٚ تِم غلطی گٔژھِتھ، صُبحَس پگاہ ییٚلہِ ژےٚ خانٛدر آسی، ژٕ ہیٚککھ نہٕ کِہیٖنۍ کٔرِتھ، ژٕ آسکھ ناکام گوٚمُت، کیٛازِ ژےٚ آسٮ۪تھ تِم غلطی امہِ برونٛٹھ کَرِمٕژ کہِ ژٕ ہیٚککھ نہٕ۔ اچھی طرح سے سمجھو میرے بھائیو، بہٕ چھُسو تۄہہِ براہ راست خطاب کران، براہ راست تُہنٛدٮ۪ن دِلن خطاب کران کہِ تُہنٛز جوٲنی چھو تُہنٛدٮ۪ن اتھن منٛز امانت، اتھ چھو تۄہہِ پانہٕ حفاظت کرٕنۍ، بیٚیہِ چھُو نہٕ کانٛہہ یُس تۄہہِ سۭتۍ سۭتۍ روزِو۔ بایا، چون مول ہیٚکی نہٕ چٲنِس بیڈس منٛز ژےٚ سۭتۍ بِہِتھ، میون بچہٕ کیٛاہ چھُ کران۔ چٲنۍ موج ہیٚکی ژےٚ 10 پھِرِ ؤنِتھ، گوٚبرا بہٕ لگے بلاے، بہٕ لگے رتہِ چھپہِ، مگر پننِس کمرس منٛز چھُ سُہ کُنُے زوٚن، تتہِ چھُے نہٕ کٕہٕنۍ، تتہِ چھُکھ ژٕ۔ سُہ ہیٚکی نہٕ ژےٚ سۭتۍ سۭتۍ بِہِتھ، سُہ ہیٚکی نہٕ ژےٚ چون موبایل تھپہِ نِتھ، گوٚبرا یہِ مہ وٕچھ۔ سُہ ہیٚکی نہٕ ژےٚ ؤنِتھ ژٕ کَس سۭتۍ آکھ سمکھِتھ، کیٛازِ تٔمِس چھُنہٕ بِچارِ پَیی نہ۔ جناب والا، أزکِس جوانس چھےٚ پنٕنۍ جوٲنی پننٮ۪ن اتھن۔ اگر یہِ أزیُک جوان پننہِ جوٲنی کنٹرول، اور جنگ چھُ کرُن پانس سۭتۍ، اتھ منٛز چھُ پانس سۭتۍ واریاہ جنگ کرُن۔ کیٛازِ؟ نفس، شیطان تہٕ سوسایٹی، بلکہِ چون قریبی دوست چھُ پیچھا کران۔ اور یہِ تہِ چھُ مُمکِن کہِ ژےٚ چھُتھ پنُن پان بچٲیِتھ تھوٚومُت، شیطان گوٚو پریشان، یہِ کیٛازِ بٔچِتھ؟ تیٚلہِ کیٛاہ کرٕ بہٕ؟ مُمکِن چھُ ہُمِس ورغلایہِ، سۄ کری ژےٚ اورے فون، سۄ سوزی ژےٚ اورے چِٹھۍ، سۄ کری ژےٚ اورے میسیج۔ مُمکِن چھُ سۄ سمکھی ژےٚ اچانک اور ژھۄپہٕ کٔرِتھ نی فوٹو تُلِتھ۔ سُہ آسہِ تٔمِس شیطانن تِگڑم ہیٚچھنومُت۔ پتہٕ ترٛایہِ ژےٚ فوٹو، دَپان، بوز سا، ژےٚ چھُے مےٚ سۭتۍ فوٹو، یا تہِ مان میون، اگر نہ مانکھ، بہٕ کھٮ۪مے زہر، بہٕ وَنَے گرِکٮ۪ن، وٕچھ سا، أمۍ چھُ مےٚ سۭتۍ فوٹو تُلمُت، ژٕ گژھکھ پریشان، یہِ کیٛاہ گوٚمُت چھُ۔ کیٛازِ؟ یہِ چھُس بہٕ اس لیے وَنان، یہِ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ کہِ مےٚ ہسا وٕچھ پننہِ اُمتٕکۍ زٕ طبقہٕ، مےٚ وٕچھ پننہِ اُمتٕکۍ زٕ طبقہٕ جہنمس منٛز۔ تِمن دۄن طبقن منٛز چھِ تِم مستوٗرات تہِ، یِم پلو لٲگِتھ آسان، مگر توتہِ آسان نٮ۪تھ نَیہِ۔ مائلات ممیلات، یورے آسان پیچھا کران، یورے آسان پیچھا کران، اور اگر یورے پیچھا کوٗشِش کران، یہِ گوٚژھ نہٕ پیچھا کرُن۔ تِم آسان اورے یِوان سمکھنہِ، اگر نہ تہٕ کوٗشِش کرِ، یہِ گوٚژھ نہٕ اورے سمکھُن۔ تِم کرن اَسہِ اورے فون، اگر نہ ژٕ کر کوٗشِش، کُنہِ نتہٕ کُنہِ پٮ۪ٹھ ژےٚ دی مِس کال، ژےٚ مِس کال دِتھ وَنس، یہِ گوٚژھ نہٕ اورے فون کرُن، یہِ کٔمۍ کوٚر مےٚ؟ مائلات ممیلات مطلب گوٚو یی۔ مےٚ چھِ بعضے یِم نوجوان یِوان توبہٕ کرنہٕ خٲطرٕ، یا توبہٕ ییٚلہِ کران، تِم چھِ ونان تمام، یہِ چھُس بہٕ تِہنٛدی، مطلب، یہِ چھُنہٕ میٲنۍ ذٲتی تجربات، یِم چھِ تِہُنٛدُے چھُس بہٕ ونان۔ یِتھ کٔنۍ آز آو صُبحٲے لڑکہٕ، تٔمۍ ووٚن پنُن 50 ؤرۍ ہٕنٛز کہانی تہِ تہٕ 2.5 ؤرۍ ہٕنٛز کہانی تہِ۔ 2.5 ؤرۍ ہٕنٛز چھُ وَنان، مےٚ چھُنہٕ کٕہٕنۍ گۄناہ یُس نہٕ مےٚ کوٚرمُت آسہِ۔ اور 50 ؤرین اوسُس بہٕ اتھ حالتس منٛز کہِ بہٕ اوسُس ترٛٮ۪ن ترٛٮ۪ن گھنٹن تہجد پران، بیٚیہِ اوسُس بہٕ سجدٕ کران، بہٕ اوسُس اللہ، دپان مےٚ حض ٲس حالت یہِ، بہٕ اوسُس شامس دعا کران، صُبحن اوس آسان مسلہٕ حل گوٚمُت۔ صُبحس یہِ کیٛاہ سا گژھُن، بہٕ اوسُس شامس وٕچھان خوابس منٛز، تی اوس صُبحس گژھان۔ بہٕ دَپَس، ژےٚ آسے روحٲنی حالت واریاہ اَصٕل۔ دَپان، مےٚ حض چھُ، بہٕ اوسُس حٲران گژھان، بیٚیہِ کیٛاہ سا خوابَس منٛز وٕچھان، تی چھُ صُبحَس گژھان۔ مےٚ ہسا وٕچھ راتَس شامَس خوابَس منٛز کہِ ابا جانَس چھُ کیٛاہ تام تکلیٖف، صُبحٲے کوٚرُکھ گَرِکیو فون، مول چھُے بٮ۪مار۔ مےٚ دوٚپُس، ہے، بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنَس یِتھ، مےٚ چھِ کیٛاہ تام ایٚگزام، ٹھیٖک، البتہ بہٕ کَرٕ دُعا۔ شامَس کوٚر مےٚ دُعا، خۄدایا، میون مول چھُ بٮ۪مار، سُہ کٔرۍزٮ۪ن ٹھیٖک۔ یہِ چھُ وَنان، مےٚ کوٚر دُعا، خۄدایا، میون مول چھُ بٮ۪مار، سُہ کٔرۍزٮ۪ن ٹھیٖک۔ شامَس وٕچھ مےٚ خوابَس منٛز، میون مول چھُ ٹھیٖک۔ صُبح کوٚر گَرِکیو فون، دوٚپُس، ہے، سُے گوٚو ٹھیٖک۔ یہِ حالت چھِ کالجہِ کہِ لٔڑکہٕ سٕنٛز۔ أزۍ سَمکھیو مےٚ سُہ۔ أزۍ۔ مےٚ دوٚپُس، پَتہٕ کیٛاہ گوٚو؟ دوٚپُن، پَتہٕ حض گوٚو کیٛاہ؟ مےٚ آو نہٕ سَمجھی، کَس تام لٔڑکی سۭتۍ پھَسیوس بہٕ۔ ڈاین ؤرین حض چھُس بہٕ تٔمِس پیٖچھا آسان کران۔ بس بہٕ اوسُس آسان راتس تہِ اَتھٕے پریشٲنی منٛز، دۄہس تہِ۔ اَکہِ دۄہ لڑٲے، بیٚکہِ دۄہ دوستی۔ اَکہِ دۄہ تٔمۍ کیٛاہ اوٚن مےٚ گفٹ، آز صُبحس کَتہِ چھُ سَمکھُن، اَتھٕے منٛز 2.5 ؤری چھِ مےٚ گٔمٕتۍ، سُہ سورُے مۄکلیو مےٚ۔ وۄنۍ دوٚپمَس، وۄنۍ دَپان، بہٕ چھُس وۄنۍ نٮ۪ماز تہِ نہٕ پَران۔ مےٚ دوٚپ، آز کیٛاہ حالت چھِ وۄنۍ؟ دَپان، آز آسہِ ہے بہٕ توبہٕ کَرنہِ، مےٚ بچاو۔ مےٚ دوٚپمَس، یِم أچھ پھِر مےٚ برونٛہہ کَنہِ چھُ ترٛاوان، یِم أچھ پھِر ترٛاو خۄدایَس برونٛہہ کَنہِ۔ گژھ نیر، تہجد پٔرۍزِ، راتلی ؤتھۍ زِ، سرٛان کٔرۍ زِ، پَتہٕ ؤنۍ زِ، خۄدایا، خۄدایا، بہٕ کوٗتاہ اَصٕل اوسُس، مےٚ کَرے غلطی تہٕ مےٚ کوٚر جُرُم، 2.5 ؤرِین روٗد بہٕ برباد، حالہٕ حٲران تہٕ برباد گوس بہٕ، بہٕ چھُسے وۄنۍ توبہٕ کَران۔ میرے بھائیو، یہِ چھُس بہٕ لٔڑکَن، مےٚ کوٚر اَکہِ دۄہ أکِس گامَس منٛز بیان۔ تَتھ چھِ وَنان لاوے پورہ، لاوے پورہ کِنہٕ کھیا، روٗدِ بانڈی پورہ۔ کوٚر مےٚ بیان، تَتھ منٛز واریاہ چیٖز۔ اَکھ صُبحٲے آو مےٚ لٔڑکہٕ، دوٚپُن، "جناب، ژٕ اوسُکھ نا راتھ مسجد منٛز بیان کران؟" مےٚ دوٚپمَس، "اۭں۔" دوٚپُن، "بہٕ آسے تَتہِ مسجد منٛز موٗجوٗد، بہٕ آسے یہِ ہسا کیٛاہ تام انجیکشن کٔرِتھ آمُت، تہٕ بیٚیہِ اوسے بہٕ بے غسل اور مٔشیٖد منٛز اوسُس بِہِتھ۔" مےٚ دوٚپ، "استغفر اللہ۔" مےٚ دوٚپمَس، "وۄنۍ؟" دوٚپُن، "بہٕ آسے وۄنۍ توبہٕ کرنہِ۔" لہذا میرے نوجوان بھائیو، تُہۍ بوٗزِو، اگر تُہۍ کٲنٛسہِ لڑکی سۭتۍ غلط تعلقات چھِو، تَتھ کٔرِو توبہٕ۔ اور اگر بٔچِتھ چھِو، تُہۍ چھِو واریاہ مُبارک، آیندہ کٔرۍزیو بیٚیہِ پنٕنۍ حفاظت۔ نمبر 1۔ اگر تُہۍ اَتھ کنٹرول کوٚروٕ نہٕ، تُہُنٛد دٮ۪ماغ تہِ گۄناہ گار، تُہٕنٛز أچھ تہِ گۄناہ گار، تُہُنٛد پکُن تہِ آسہِ گۄناہ، تُہُنٛد سونٛچُن تہِ گۄناہ، تُہُنٛد تٔمِس مُت سورُے کینٛہہ گۄناہ۔ تُہۍ چھِو گویا پننہِ دٮ۪ماغ سۭتۍ سونٛچان نامحرمس کُن۔ تُہۍ چھِو پننہِ أچھِ استعمال کران ہُمہِ۔ تُہۍ چھِو أمِس سۭتۍ چیٹنگ کران، چھِو أچھِ، تُہۍ چھِو أمِس سمکھن خٲطرٕ پکان، کوٚروٕ یہِ جسم سورُے دِیِو قیامتہٕ دۄہ تُہۍ خلاف گوٲہی۔ قرآنس منٛز چھُ اللہ تعالیٰ بیان فرماوان، سُہ دۄہ تھٲیزیو یاد، ییٚمہِ دۄہ تُہنٛدۍ کھۄر دِن گوٲہی، ژےٚ کپٲرۍ کپٲرۍ پکنووُتھ یہِ جسم، تُہنٛدۍ اَتھٕ دِن گوٲہی، ژےٚ کیٛاہ کیٛاہ چھُتھ اَمہِ اَتھٕ سۭتۍ کوٚرمُت، ییٚمہِ اَتھٕ سۭتۍ تُہۍ ہینڈ شیک کٔرِو، ییٚمہِ اَتھٕ سۭتۍ تُہۍ چیٹنگ لیکھِو، یِمو أچھو سۭتۍ تُہۍ تٔمِس وٕچھِو، ییٚمو کانو سۭتۍ تُہۍ تٔمۍ سٕنٛز کَتھ بوٗزِو، اور ییٚمہِ جسمہٕ سۭتۍ تُہۍ ٹچنگ کٔرِو، جناب والا، یہِ سورُے دی قیامتہٕ دۄہ گوٲہی، قرآنس منٛز چھُ موٗجوٗد۔ اللہ تعالیٰ فرماوان، "حتیٰ اذا ما جاءوها شہد علیہم سمعہم و ابصارہم و جلودہم۔" تُہنٛز ژم دی گوٲہی۔ مردن کوٚر ہینڈ شیک نامحرم زنہِ سۭتۍ۔ یِہوٚے اَتھ دی قیامتہٕ دۄہ گوٲہی۔ فرض کرو ڈاکٹر صٲبن روٚٹ نبض، ٹھیٖک چھُ، ڈایگنوز خٲطرٕ چھُ نبض آسان رٹُن، مگر أمِس آو دِلس منٛز بُرٕ خیال، یِہوٚے أنٛگٕج دی قیامتہٕ دۄہ گوٲہی، ژٕ کیٛاہ اوسُکھ کران؟ جناب والا، أسۍ بیٖٹھۍ گاڑِ منٛز، سوموَس منٛز یا میٹاڈارِ منٛز، اَتہِ اوسمُت چھُ جیسے رش زیادٕ چھِ کھڑا، اَتھ منٛز چھِ مستوٗرات تہِ، جسم گوٚو جسمس سۭتۍ ٹچ، یا سیٖٹس پٮ۪ٹھ چھِ بِہِتھ، دٔچھنہِ سایڈٕ کھوورِ سایڈٕ چھُ کۄس تام مستوٗرات، پھیُک رلیو پھیٚکہِ سۭتۍ، دِلس منٛز آو بُرٕ خیال، یِہوٚے پھیُک دی قیامتہٕ دۄہ گوٲہی، ژٕ کتھ عالمس منٛز چھُکھ؟ انسان کتھ غفلتس منٛز چھُ؟ جسم چھُ بوٚنمُت خۄداین، تٔمۍ خۄداین چھُ یتھ آرڈر تھوٚومُت کٔرِتھ، یہِ کینٛژھا یہِ کرنایہِ تہِ کٔرۍ زِ، مگر یہِ کینٛژھا یہِ کرنایہِ تہِ تھٲیزِ ریکارڈ کٔرِتھ۔ یہِ کینٛژھا یہِ کرنایہِ ژٕ کٔرۍ زِ، کیٛازِ ژٕ چھُکھ أمِس ماتحت، مگر یہِ کینٛژھا یہِ کرنایہِ تہِ تھٲیزِ ریکارڈ کٔرِتھ۔ پتہٕ دِژ مےٚ گوٲہی۔ أچھ، یہِ چھِ ماتحت مےٚ، بہٕ کتھ جایہِ کرن یہِ استعمال؟ ٹھیٖک، مگر یتھ جایہِ مےٚ یہِ أچھ استعمال گژھِ، یہِ أچھ تھایہِ سورُے ریکارڈ کٔرِتھ۔ قیامتہٕ دۄہ وَنہِ خۄداے، أمۍ چھُنہٕ مےٚ یِتھ کٔنۍ کرنومُت۔ یہِ زٮ۪و، یہِ چھےٚ مےٚ ماتحت۔ ٹھیٖک، بہٕ لیکھٕ ژار، بہٕ اَپُز وَنہٕ، بہٕ غٲبت کَرٕ، بہٕ گٮ۪وُن لاگہٕ، بہٕ کیٛاہ کَرٕ؟ زٮ۪و چھِ ماتحت، أمِس چھُ بولُن۔ البتہ قیامتہٕ دۄہ دِیہِ یِہے زٮ۪و گوٲہی۔ قرآن کریٖمس منٛز سورہ نوٗرس منٛز چھُ آیت، یوم تشہد علیہم السنتہم، سُہ دۄہ تھٲیزیو یاد ییٚمہِ وِزِ تُہنٛز یِہے زٮ۪و دِیہِ گوٲہی۔ تشہد علیہم السنتہم و ایدیہم، یِہے اتھ دِیہِ گوٲہی۔ ییٚمہِ اتھٕ سۭتۍ ژٕ کران اوسُکھ یہِ، پتہٕ اوسُکھ کران یہِ، پتہٕ اوسُکھ وٕچھان کیٛاہ کیٛاہ، یِہے أنٛگٕج دِیہِ گوٲہی قیامتہٕ دۄہ۔ ییٚمہِ اتھٕ سۭتۍ ژٕ ہینڈ شیک اوسُکھ کران، یِہے اتھ دِیہِ قیامتہٕ دۄہ گوٲہی۔ ییٚمہِ اتھٕ سۭتۍ ژےٚ رِشوت چھُ روٚٹمُت، یِہے اتھ دِیہِ قیامتہٕ دۄہ گوٲہی۔ ییٚمہِ اتھٕ ژےٚ غلط ساین کوٚرمُت، یِہے اتھ دِیہِ قیامتہٕ دۄہ گوٲہی۔ ییٚمہِ اتھٕ سۭتۍ ژےٚ یہِ کینٛژھا کوٚرمُت۔ مےٚ روٚٹ راتھ لڑکن سوال، بہٕ حض اوسُس نیُک نابالغ بچہٕ، بہٕ اوسُس مٲلِس چندٕ منٛز دِوان پونٛسہٕ کٔڑِتھ، ماجہِ تہِ اوسُس دِوان پونٛسہٕ کٔڑِتھ، مےٚ وَن تہٕ مےٚ کیٛاہ چھُ کَرُن؟ اِنسان سُنٛد یہِ جسم، یہِ چھُ اَکہِ سایڈٕ خۄداے سٕنٛز قۄدرت عجیٖب، واریاہ عجیٖب، البتہ سَنُن چھُ اَتھ اَلگ۔ تۄہہِ منٛز یِم چھِنہ کالجن منٛز پران وران، تُہۍ بوٗزِو اَصٕل پٲٹھۍ۔ سکوٗلن، کالجن منٛز یُس انیٹمی یِوان چھُ پرناونہٕ، سُہ گژھِ اَصٕل پٲٹھۍ پَرٕنۍ، یہِ سوٗنٛچِتھ کہِ بہٕ سَمجھٕ اِنسان سُنٛد جسم کیٛاہ چھُ بنوومُت خۄدایَن۔ یِتھ کٔنۍ تُہۍ باٹنی پرنہٕ وِزِ اگر تصور تھٲیِو خۄدایَن کیٛاہ کیٛاہ بنوومُت، یا یِتھ کٔنۍ تُہۍ زالجی پرنہٕ وِزِ تُہۍ تصور تھٲیِو خۄدایَن یِم جانور کِتھ عجیٖب بنٲومٕتۍ، یِتھَے کٔنۍ اِنسان سٕنٛز باڈی چھِ خۄدایَن بنٲومٕژ، اَتھ گژھِو ژۄوُر، یہِ خۄدایَن کیٛاہ بنوومُت چھُ یہِ۔ قرآن کریٖمَس منٛز چھُ اللہ تعالیٰ، اولم یتفکروا فی انفسہم، تُہۍ چھِو نا سونٛچان تُہنٛدِس جسمَس منٛز مےٚ کیٛاہ کیٛاہ تھوٚومُت؟ واقعی صحیح۔ مگر اَتھ چھُ سَنُن، سَمجھُن تہٕ پَرُن۔ اَدٕ یی سَمجھ اِنسان سٕنٛز باڈی چھےٚ کیٛاہ۔ مطلب، بہٕ وَنو تۄہہِ مِثال۔ آز چھُ تھوڑا گرم، وَندٕ گوٚو وۄنۍ تقریٖباً سٹارٹ، مگر وٕنہِ چھُ، فرض کرو، کمرس منٛز اوس مٔہہ آمُت۔ ہُتہِ چھُ انہِ گوٚٹ، دروازٕ اوس یَلہٕ روٗدمُت، مٔہہ آو۔ أمۍ مٔہہ دِژ ٹۄپھ ڈٮ۪کس پٮ۪ٹھ، گردنہِ پٮ۪ٹھ، کھۄرس پٮ۪ٹھ، کتھ تام جایہِ۔ اَسہِ وٕچھ نہٕ یہِ، کیٛازِ انہِ گوٚٹ چھُ، أسۍ چھِ شۄنٛگِتھ۔ انہِ گوٚٹ، بیٚیہِ چھِ شۄنٛگِتھ۔ مٔہہ دِژ ٹۄپھ۔ دٮ۪ماغن، اچھا، باڈی، دٮ۪ماغس ووت سگنل۔ دٮ۪ماغس ووت سگنل، کتھ تام جایہِ چھُ دُشمن۔ تٔمۍ چھُ خطرناک حملہٕ کوٚرمُت۔ دٮ۪ماغ کرِ چیک، یہِ کتھ جایہِ چھُ یہِ دُشمن۔ اور چیک کرنس منٛز کرِ نہٕ دٮ۪ماغ زٕہٕنۍ غلطی۔ زٕہٕنۍ گژھِ نہٕ یہِ کہِ مٔہہ اوس، تٔمۍ چھِ ٹۄپھ دِژمٕژ دٔچھنِس کھۄرس، دٮ۪ماغ چھُ ونان کھوورِس کھۄرس، نہ۔ دٮ۪ماغن کوٚر چیک کتھ جایہِ چھُ یہِ۔ اتھٕے نِندرِ منٛز چھُ یہِ دٮ۪ماغ انسانس اتھس آرڈر کران، وات سا جایہِ پٮ۪ٹھ، ووت کی جایہِ پٮ۪ٹھ، پتہٕ چھُس کران یہِ کیٛاہ، آہا ہا ہا، پتہٕ چھُ مزٕ یِوان کشنس۔ یپٲرۍ چھُ خۄدایَن تھوٚومُت نم تیار۔ یہِ چھا صحیح؟ یہی تو ہے اللہ کی قدرت۔ اللہ تعالیٰ چھُنہ یی ونان، ژٕ سونٛچ۔ چون دٮ۪ماغ تھوٚو، ژٕ اوسُکھ شۄنٛگِتھ، چون دٮ۪ماغ تھوٚو مےٚ بیدار، سُہ چھُ چیک کٔرِتھ باڈی منٛز کتھ جایہِ کیٛاہ گژھان چھُ۔ جناب والا، ژےٚ لگے تۭر، دٮ۪ماغ کری ہے، لیف ہسا چھُ پیومُت، اصل پٲٹھۍ چھےٚ ژےٚ تۭر لٔج۔ گرم گوٚو، اس کا مطلب انسان کی باڈی تو سمجھ نہیں، یِتھ کٔنۍ یہِ انسان سٕنٛز باڈی خۄدا تعالیٰ سٕنٛدٮ۪ن قۄدرتن ہُنٛد عجیٖب نِشان چھُ، یِتھے کٔنۍ چھُ انسان سٕنٛز باڈی ریکارڈر، یہِ چھُ انسان سُنٛد سورُے تھاوان ریکارڈ کٔرِتھ۔ قیامتہٕ دۄہ دی گوٲہی۔ اس لیے میرے بھائیو، اگر تُہۍ غلط تعلقاتو نِش بٔچِتھ چھِو، یتھ ونان چھِ گرل فرینڈ تہٕ بوائے فرینڈ، اگر تمہِ نِش بٔچِتھ چھِو، واریاہ مبارک۔ اور اگر خدا نخواستہ، خدا نخواستہ کانٛہہ غلطی چھو، أزۍ کٔڑِو پنُن پان۔ اور اگر تُہۍ اتھ پرہیز کوٚروٕ نہٕ، تُہنٛز جوانی گژھِ برباد۔ کِتھ کٔنۍ گژھِ برباد؟ واریاہ خرابی گژھِ، واریاہ خرابی۔ نمبر 1، أچھن ہُنٛد گۄناہ تہِ آسان، زیٚیہِ ہُنٛد گۄناہ تہِ آسان، اَتھن ہُنٛد گۄناہ تہِ آسہِ، پکنُک گۄناہ تہِ آسہِ۔ تَمہِ پتہٕ اگر تُہۍ ؤنِو، کیٛاہ سا میون، بہٕ چھُسے وعدٕ کران، ژےٚ ورٲے کرٕ نہٕ بہٕ کٲنٛسہِ سۭتۍ، ہُہ وَنی، بہٕ چھُسے دِوان لیکھِتھ، ژےٚ ورٲے کرٕ نہٕ بہٕ کٲنٛسہِ سۭتۍ۔ ٹھیٖک چھا؟ ٹھیٖک چھُ۔ اَتھ چھَنہٕ کٕہٕنۍ گارنٹی، مُقدر آسیا کیٛاہ آسہِ نہٕ۔ فرض کرو، گوٚو تُہُنٛد نکاح أمۍ سٕے سۭتۍ، ٹھیٖک چھا؟ یَتھ بیٚیِس آسہِ حرام، یَتھ بیٚیِس آسہِ حرام، ٹھیٖک چھا؟ سُہ ہیٚکہِ نہٕ زٕہٕنۍ رَتہِ کھٔسِتھ۔ مےٚ چھِ بے شُمار وٕچھمٕتۍ، یِمو لو میریج کٔرمٕتۍ چھِ، پَتہٕ چھِ تِم وَنان کیٛاہ، ہے، أمِس کَرٕ ہا بہٕ کھَش، ہُہ چھَس وَنان، بہٕ کَرٕ ہا ژےٚ یہِ، جناب والا۔ پَتہٕ چھُ آسان سارنٕے موٚتھمُت، اوٚتام چھِ وَنان، "میں تیرے لیے تارے توڑ کر کے لاؤں گا اور تیرے بغیر میں جی نہیں سکوں گا"، اور ژےٚ وَرٲے ہیٚکہٕ نہٕ بہٕ سوٗنٛچِتھ تہِ نہٕ۔ یِم تمام الفاظ چھِ آسان، اور اس کے بعد پھر ٹکراؤ ہوتا ہے۔ کیٛازِ؟ تَتھ چھُ وجہ یہِ، تَتھ چھُ وجہ یہِ کہِ یَتھ رِشتَس بُنیاد آسہِ حرام، سُہ ہیٚکہِ نہٕ برونٛٹھ کُن پٔکِتھ۔ اور اگر خدا نخواستہ، خدا نخواستہ، ژےٚ نکاح بدل جایہِ گوٚو، أمِس سۭتۍ گوٚو نہٕ نکاح، گژھِ اَمہِ کھۄتہٕ زیادٕ خرٲبی۔ کیٛازِ؟ ژےٚ آسی ذہنس منٛز ہُہ زندگی چھُ گُزاران ژٕ ییٚمِس سۭتۍ۔ ذہنس منٛز اوسُے ہُمِس سۭتۍ کرُن، تہِ چلیو نہٕ۔ یا تہِ مون نہٕ گرِکیو۔ یا اوس نہٕ مُقدر، یا ہُمۍ سٕنٛدیو گرِکیو مون نہٕ، یا گوٚوُتھ تۄہہِ پانہٕ ؤنۍ کیٛاہ تام، کوٚرہے ژےٚ بیٚکِس سۭتۍ۔ ییٚلہِ ژٕ بیٚکِس سۭتۍ، ژٕ ہٮ۪کَکھ نہٕ أمِس سۭتۍ سۄ ہمدردی، سُہ ورتاو کٔرِتھ یُس أمۍ سُنٛد حق چھُ، أمِس گژھِ فوراً شک، کیٛاہ تام دٔلیٖل چھِ، یہِ چھُنہٕ مےٚ سۭتۍ ٹھیٖک۔ لاگہِ سُہ کھُنٛڈُن، اَتہِ کیٛاہ دٔلیٖل چھےٚ؟ اور یِم چیٖز چھِنہٕ چھُپان۔ اور اَکھ ٹایم یی، تٔمِس لَگہِ، سۄ وَنہِ کھَٹھ کٔرِتھ، ژےٚ اوسُے ہُمِس سۭتۍ کَرُن، بہٕ کیٛازِ کَرٕ خراب؟ گٔے چینج۔ اور اگر خدا نخواستہ تَتھ سٲرسٕے پردٕ روٗد، اگر تَتھ سٲرسٕے پردٕ روٗد، تَتھ چھُ بیٛاکھ خطرٕ۔ سُہ خطرٕ چھُ مےٚ وُچھمُت پنٛنیو أچھو۔ کیٛاہ؟ کہِ جناب والا، ژےٚ اوسُے تعلقات ہُمِس سۭتۍ، سُہ اوس مٲنۍ تو ہوٗنہِ ماز۔ وۄنۍ کَرِہے ژٕ نکاح ییٚمِس سۭتۍ، یہِ چھُ چانہِ خٲطرٕ کَٹہٕ ماز۔ ییٚمۍ اِنسانَن ہوٗنہِ ماز آسہِ کھیوٚمُت، اللہ تعالیٰ چھُنہٕ تٔمِس کَٹہٕ ماز دِوان کھٮ۪نہٕ۔ سُہ اوسُے حرام رِشتہٕ ژےٚ، ژےٚ چھُ تَتھ لُطف تُلمُت، حلال رِشتُک لُطف دِمَے نہٕ بہٕ ژےٚ۔ مےٚ چھُ وَزے یِوان، اَکہِ دۄہ آیہِ مےٚ زٕ بٲژ۔ ٹھیٖک چھا؟ یہِ خانٛدار زنان چھِ وَنان، دَپان، أمِس وَن تہٕ حض، یہِ کیٛازِ چھُنہٕ مےٚ سۭتۍ ٹھیٖک؟ مےٚ برونٛٹھ کُن چھُ أمِس کۄس تام فون کران، أمِس چھُ آسان موٗڈ کوٗتاہ اَصٕل، اور یُتھُے مےٚ سۭتۍ کَتھ کران چھُ، أمِس چھُ آسان موٗڈ بدل، أمِس پرٛژھ تہٕ۔ مےٚ دوٚپمَس، وَن سا کیٛاہ؟ دوٚپُن، مےٚ نہ حض سَمجھی وۄنۍ، مےٚ چھِ أمِس سۭتۍ الرجی۔ مےٚ دوٚپ، اچھا، أمۍ سٕنٛز چھے الرجی، بیٚیہِ کَس؟ دوٚپُن، ہُمۍ سٕنٛز چھَم نہ۔ مےٚ دوٚپمَس، ژٕ وَن تہٕ مےٚ، نکاح کرنہٕ برونٛٹھ ژےٚ ما چھےٚ کانٛہہ غلطی کٔرمٕژ؟ تھوٚو تٔمۍ کَلہٕ بۄن کُن۔ مےٚ دوٚپمَس، آ، یہِ چھے تَمچی نحوست۔ ییٚمۍ اِنسانَن ہوٗنہِ ماز آسہِ کھیوٚمُت، اللہ تعالیٰ چھُنہٕ تٔمِس کَٹہٕ ماز دِوان کھٮ۪نہٕ۔ جناب والا، حرام تعلقاتوں میں مزہ آئے گا اور حلال تعلقات میں نفرت ہو جائے گی۔ یِہوٚے گوٚو۔ خلاصہ، یِم بچہِ بٔچِتھ چھِ، بایا تُہۍ چھِو مُبارک۔ اور خدا نخواستہ، خدا نخواستہ، اگر کانٛہہ غلطی چھےٚ، آز کٔرِو توبہٕ، آز کٔرِو توبہٕ اور تُہٕنٛز آیندہ زندگی ہیٚکہِ محفوٗظ۔ اور اگر یہِ چیٖز گژھِ نہٕ، اللہ تعالیٰ بچٲیِن، مُمکِن چھُ ژٕ چھُکھ کس تام سۭتۍ، چٲنۍ ہمشیٖر آسہِ بیٚیہِ کس تام سۭتۍ۔ ژٕ چھُکھ کس تام سۭتۍ، چٲنۍ بٔچی آسہِ خبر کس سۭتۍ۔ ژٕ چھُکھ کس تام سۭتۍ، چٲنۍ زنان آسہِ خبر کس سۭتۍ۔ اور ہوتا ہے یہ، یہی ہوتا ہے۔ مرد اگر ونہِ ہے، بہٕ کرٕ غلطی، مگر زنان گژھم نہٕ غلطی کرٕنۍ۔ ٹھیٖک چھا؟ زنان ونہِ، مےٚ اگر غلطی گژھِ، مگر خاندر گوٚژھُم ٹھیٖک آسُن، سوالٕے چھُنہٕ۔ تتھ چھُ قرآن ونان، "الخبیثات للخبیثین والطیبات لل۔" ژٕ اگر پاک صاف چھُکھ، زنان تہِ آسی پاک صاف۔ اگر ژٕ خبیث چھُکھ، ژٕ کِتھ کٔنۍ ژھانٛڈان پاک صاف زنان؟ ژٕ تہِ آسکھ تیٚلہِ تیُتھُے۔ بس مۄکلیو یہِ۔ امہِ پتہٕ دوستو، اصل پٲٹھۍ بوٗزِو، وٕنکیٚنس چھِ ییٚتہِ کِس سماجس منٛز ڈرگس، اور اتھ چھُنہٕ اکھ کانٛہہ قٕسم، خبر کۭتیاہ قٕسم چھِ اتھ۔ اور کمہِ کمہِ اندازُک چھُ یِوان یہِ، یہِ کِتھ کٔنۍ چھُ پھہلان، کُس چھُ پھہلاوان، کُس چھُ اتھ کیٛاہ کران، اسہِ چھُنہٕ تتھ سۭتۍ بحث، اسہِ چھُ صرف اتھ بحث کہِ نوجوان لڑکو، نوجوان بچو، پنُن پان بچٲیِو۔ یِم چھِو تُہنٛدۍ ایٖمانٕکۍ، تُہنٛدۍ جانٕکۍ، تُہنٛدۍ کردارٕکۍ خطرناک دُشمن، تُہۍ پیٖچھا کران۔ یِہٕنٛز جوٲنی گٔژھ برباد گژھٕنۍ، یِہُنٛد اخلاق گوٚژھ تباہ گژھُن، یِہُنٛد صحت گوٚژھ برباد گژھُن، یہِ گوٚژھ نہٕ کُنہِ تہِ لایق روزُن۔ اور ییٚمہِ وِزِ تۄہہِ وقتی کانٛہہ ٹینشن یِیو، مثلاً امتحانس منٛز گٔے فیل، مثلاً کیٛاہ تام اوسوٕ تۄہہِ شوق، تہِ ہیوٚک نہٕ پوٗرٕ گٔژھِتھ، ژٕ اوسُکھ گرِکٮ۪ن وَنان، "مےٚ دیٖتو فلٲنی موبایل"، گرِکٮ۪ن ٲس نہٕ تِژھ مٲلی گُنجٲیِش، تِمو ہیوٚک نہٕ دِتھ، گوٚوُے ژےٚ ٹینشن۔ اَتھ ٹینشنس منٛز لوگُتھ ژےٚ، یہِ ہسا لٲجَتھ ژےٚ لڑٲے کرٕنۍ، یا اگر ژٕ شریٖف اوسُکھ، ژٕ بِہِتھ سونٛچان، "ہے، مےٚ آسن پونٛسہٕ، بہٕ ہٮ۪مہٕ ہا پانے، مٲلِس آسن مےٚ پونٛسہٕ، یہِ دِ ہے مےٚ۔" کینٛہہ نتہٕ کینٛہہ گوٚو ٹینشن، اتھ ٹینشنس منٛز لاگوٕ تۄہہِ شیطان۔ ژٕ چھُکھ ٹینشنس منٛز، تیٚلہِ چےٚ سگریٹ۔ ژٕ چھُکھ ٹینشنس منٛز، تیٚلہِ کر ژٕ انجیکشن، بس ووتُکھ ہوٚتھ، پھسیوکھ ہوٚتھ منٛز۔ ٹینشن دوٗر کرنہٕ خٲطرٕ کرکھ ژٕ وقتی طور ہُہ، اور تمہِ وِزِ ییٚمہِ وِزِ ژٕ اتھ منٛز مبتلا گوٚو، پتہٕ ہیٚککھ ژٕ پنُن پان امہِ منٛز کٔڑِتھ۔ یہِ جناب والا، مےٚ چھُ واریاہ مٲہِر ڈاکٹرو خبر کۭژاہ پھِرِ ووٚنمُت، ییٚمۍ اِنسانن ترٛیٚیہِ پھِرِ یہِ ڈرگس کوٚر، پتہٕ ہیٚکہِ نہٕ سُہ پنُن پان امہِ منٛز کٔڑِتھ۔ کۭتیاہ شریٖف گرن ہٕنٛدۍ بچہِ برباد۔ کتھ حالتس منٛز؟ مےٚ پوٚر اکہِ دۄہ سرینگر جمعہ، جمعہ پٔرِتھ ییٚلہِ بہٕ نٮ۪بر درٛاس، مےٚ چھُ نفر ونان، دپان، "ہے، میون گرٕ تام وَل تہٕ۔" مےٚ دوٚپُس، "مےٚ کیٛاہ چھُ کرُن؟" دوٚپُن، "ہے، مہربٲنی توٚت تام۔" یہِ چھُ امہِ اندایہِ ونان، مےٚ آو ترس۔ بہٕ ووتُس أمۍ سُنٛد گرٕ، اتہِ وُچھُم أمۍ سُنٛد بچہِ، جوان بچہِ پیوٚمُت۔ دوٚپُن، "وُچھ حظ، أمِس کیٛاہ حالت چھِ۔" مےٚ دوٚپُس، "یہِ کیٛاہ؟" دوٚپُن، "یہِ چھُے خبر کیٛاہ آسان کھٮ۪وان تہٕ چٮ۪وان، أمِس چھُ ٲس کِنۍ پوٚس، أچھ چھَس وَجہِ، پیوٚمُت چھُ۔" ٹھیٖک، دوٚپُن، "وُچھ حظ۔" پَتہٕ چھُ مےٚ وَنان، "یا تہٕ کر دُعا، یہِ گوٚژھ سُدھرُن، نَتہٕ کر ژٕ دُعا، یہِ گوٚژھ اَپٲری دفع گژھُن، مےٚ چھیی نہٕ یِژھ بَچَن ضوٚرَتھ۔" اَتھٕے سۭتۍ ووٚنُن، موج تہِ چھَس یِہوٚے غم ہٮ۪تھ ییٚمہِ عالمہٕ گٔمٕژ، وۄنۍ چھِ أسۍ زٕ، بہٕ چھُس آٹو چلاوان، یہِ چھُ آسان یِہوٚے چٮ۪وان کیٛاہ تام، وۄنۍ وَن تہٕ بہٕ کوٚت گژھٕ وۄنۍ؟ تُہۍ چھِوا چاہان تُہۍ تہِ گوٚژھوٕ یی گژھُن؟ اللہ تعالیٰ تھٲینو محفوٗظ۔ یُس تۄہہِ منٛز بٔچِتھ چھُ، جناب والا، آیندہ کٔرزیو امہِ کھۄتہٕ زیادٕ ڈبل کنٹرول پننِس پانس، تاکہِ بٔچِتھ روٗزِو۔ اگر تُہنٛدٮ۪ن دوستن منٛز کانٛہہ اتھ منٛز مبتلا چھُ، ختم کٔرِو دوستی، کٕہٕنۍ دوستی چھنہٕ، کٕہٕنۍ دوستی چھنہٕ۔ قرآنس منٛز چھُ موجود، اللہ تعالیٰ فرماوان، تُہۍ ظٲلِم تھٲیزیو یاد، تُہۍ ظٲلِم یاد تھٲیزیو، اتھن ہیٚیِو تُہۍ ژیٚپۍ، افسوس کٔرِو۔ کیٛاہ افسوس کٔرِو؟ خۄدایا، مےٚ تھوٚو فلٲنِس سۭتۍ وۄتھُن بِہُن، بہٕ ژھٕنَس خراب کٔرِتھ۔ وَیَوْمَ، 19 سپارٕ گۄڈٕنیُک پیج۔ وَیَوْمَ، سُہ دۄہ تھٲیزیو یاد، یَعَضُّ الظَّالِمُ، اتھن ہیٚیِو تُہۍ ژیٚپۍ، انگلیوں کو کاٹو گے تم۔ عَضَّ یَعُضُّ کا مطلب کاٹ، یہِ۔ کٲشِر تہِ چھِ وَنان، سُہ اوس اَتھن ژیٚپۍ ہٮ۪وان۔ قرآنَس منٛز چھُ اللہ تعالیٰ یِہوٚے بیان فرماوان، اردو پٲٹھۍ تہِ چھِ وَنان، انگلیوں کو کاٹو گے۔ اللہ تعالیٰ، سُہ دۄہ تھٲیزیو تُہۍ یاد، وہ دن یاد رکھنا، تم اپنی انگلیوں کو کاٹو گے افسوس سے۔ سُہ دۄہ تھٲیزیو تُہۍ یاد، ییٚمہِ دۄہ تُہۍ پنٛنٮ۪ن اَتھن ہیٚیِو ژیٚپۍ، یقول، افسوس سان ؤنِو، یا ویلتی لیتنی لم اتخذ فلانا خلیلا، بہٕ آسہٕ ہا نہٕ فلٲنِس سۭتۍ ووٚنمُت، تٔمِس ژھٕنُس بہٕ خراب کٔرِتھ۔ تیٚلہِ کَتہِ آسہٕ ہا بہٕ ڈرٛگٕز، تیٚلہِ کَتہِ آسہٕ ہا بہٕ انجیکشن، تیٚلہِ کَتہِ آسہٕ ہا بہٕ ہۄتھ دٔریاو بٔٹھِس پٮ۪ٹھ بِہِتھ کیٛاہ کیٛاہ کران؟ یا ویلتی لیتنی لم اتخذ فلانا خلیلا۔ افسوس، مےٚ آسہِ ہا نہٕ۔ اچھا، قیامتہٕ دۄہ وَنہِ یہِ اِنسان، خۄدایا، بہٕ اوسُس ٹھیٖک، مگر ہُمۍ ژھُنُس بہٕ خراب کٔرِتھ، مےٚ ہاوتَن سُہ چھُ کَتہِ۔ خۄدایا، مےٚ ہاوتَن یہِ کَتہِ چھُ، ییٚمۍ بہٕ خراب کوٚرنَس۔ پَتہٕ وَنہِ، خۄدایا، سُہ ہاوتَن مےٚ، بہٕ کَرٕ ہا تٔمِس لَتہٕ مۄنجہِ۔ وقال الذين ربنا ارنا اللذين اضلانا، خۄدایا، مےٚ ہاوتَن سُہ، سُہ جِن اوسا یا اِنسان اوس، نجعلهما تحت اقدامنا، بہٕ کَرٕ تٔمِس لَتہٕ مۄنجہِ، تٔمۍ ژھُنُس بہٕ خراب کٔرِتھ۔ اور بیٚکِس جایہِ چھُ اللہ تعالیٰ بیان فرمان، الاخلاء یومئذ بعضهم لبعض عدو، یِمن تۄہہِ دوستی چھو نا دُنیاہَس منٛز، شرابٕچ دوستی، ڈرگسٕچ دوستی، لڑکِیَن ہٕنٛز دوستی، کیٛاہ سا بیٚیہِ کیٛاہ تام فیشنٕچ دوستی، یِم کیٛاہ سا یِم دوستی آسن، گۄناہٕچ دوستی، زار گِنٛدنٕچ دوستی، ڈرگس کرنٕچ دوستی، یِم تمام دوستی آسن قیامتہٕ دۄہ دُشمنی۔ پتہٕ وَنہِ خۄدایا، بہٕ اوسُس ٹھیٖک، ہُمۍ کوٚرنَس خراب۔ ہُہ وَنہِ خۄدایا، بہٕ اوسُس ٹھیٖک، أمۍ کوٚرنَس خراب۔ ہُہ وَنہِ خۄدایا، یہِ ترٛاوُن جہنمس منٛز۔ یہِ وَنہِ، آ، ژٕ گژھ تہٕ پانہٕ جہنمس منٛز، گژھِ یِمن پانہٕ ؤنۍ، الاخلاء یومئذ بعضهم لبعض عدو الا المتقین۔ مگر یِمن دوستی آسہِ دیٖن کِس بُنیادس پٮ۪ٹھ، تِمن آسہِ تیوٗت محبت قیامتہٕ دۄہ، آہا، چانہِ سۭتۍ آس بہٕ صحیح وتہِ پٮ۪ٹھ، ہُہ چھُس وَنان کَتہِ، میانہِ سۭتۍ کَتہِ، چانہِ سۭتۍ آس بہٕ صحیح وتہِ پٮ۪ٹھ، اِکوَٹے گژھن یِم جنتس منٛز۔ اگر تُہُنٛد دوست، بلکہِ بہٕ وَنو صاف صاف، اگر فرض کرو کٲنٛسہِ لٔڑکہٕ سُنٛد سَکھ بوے، اگر بُرٕ عادتن منٛز چھُ، أمِس بٲیِس نِش تہِ روٗزیو دوٗر۔ چھُو تُہۍ أکسٕے گرس منٛز، بوے چھُ بہرحال بوے، مگر تۄہہِ اگر محسوٗس گوٚو بٲیِس منٛز چھےٚ غلطی اور خطرٕ چھُ، یہِ انفیکشن ہیٚکہِ تۄہہِ منٛز تہِ یِتھ، دوٗر روٗزِو۔ اگر سَکھ بٲیِس کووِڈ آسہِ گوٚمُت، کیٛاہ کرو تتہِ؟ تتہِ کیٛاہ آسہِ کرُن؟ دوٗر روزُن۔ ٹھیٖک۔ کووِڈ چھا، یِتھ کٔنۍ کووِڈ خطرناک چھُ، تِتھے کٔنۍ چھُ یہِ تہِ خطرناک۔ اگر کٲنٛسہِ جناب والا، میون وۄستاد ٲسۍتن، میون دوست ٲسۍتن، میون کلاس فیلو ٲسۍتن، میون شاگرد ٲسۍتن، میون کزن، کانٛہہ سا، اگر أمِس منٛز خرٲبی چھِ، مےٚ چھُ دوٗر روزُن، مےٚ چھُ دوٗر روزُن، مےٚ چھُ أمِس سۭتۍ۔ ادٕ ہیٚکِو تُہۍ پنُن پان بچٲیِتھ۔ مُمکِن چھُ تۄہہِ منٛز واریاہن آسہِ یہِ ٹیوٚٹھ، یا یِمن تام یہِ آواز واتہِ، تِمن منٛز واریاہ بوزنہٕ وٲلۍ، تِم سمجھن، ہے، یہِ چھُ بڑٕ مُشکِل، ہے، اَسہِ چھا وۄنۍ بوے تہِ کٹ کرُن؟ جناب والا، چون کیریکٹر زیادٕ اہم چٲنِس بٲے سٕنٛدِ کھۄتہٕ، چون صحت زیادٕ اہم چٲنِس دوستہٕ سٕنٛدِ کھۄتہٕ، چون صحت زیادٕ اہم چٲنِس کلاس فیلو سٕنٛدِ کھۄتہٕ۔ ژےٚ چھُیا دوست زیادٕ اہم کِنہٕ ژےٚ چھُے پنُن پان زیادٕ اہم؟ چون جسم، چون کیریکٹر، یہِ چھُ زیادٕ اہم۔ اور اتھ منٛز چھُ سُہ گۄناہ تہِ بعضے گژھان، اللہ تعالیٰ بچٲیِن، سُہ گۄناہ تہِ چھُ بعضے ہٮ۪کان گٔژھِتھ، یتھ گۄناہس متعلق 1400 ؤری برونٛٹھ فرمومُت جناب رسول اکرم۔ کیٛاہ فرموو حضرتو؟ فرمووُکھ، یُس انسان پننِس اتھس سۭتۍ نکاح کرِ، تٔمِس چھےٚ لعنت۔ 1400 ؤری برونٛٹھ فرموو سٲنۍ جناب رسول اللہ صلی اللہ علیہ وسلم چھِ نبی برحق۔ اور نبی برحق آسنٕکۍ چھِ واریاہ ثبوت۔ تِمو واریاہ ثبوتو منٛز چھُ اکھ ثبوت یہِ کہِ حضرتو چھُ تتھ زمانس منٛز تہِ فرمومُت، یہِ آز گژھان چھُ۔ حضرتو چھُ تتھ زمانس منٛز تہِ فرمومُت، یہِ آز گژھان چھُ۔ اگر تِم خۄداے سٕنٛدۍ نبی آسن نہٕ، یہِ ہیٚکہِ نہٕ مُمکِن، کِتھ کٔنۍ گژھِ؟ اگر یِمو یہِ موبایل بنوومُت چھُ، اگر 200 ؤری برونٛٹھ سُے ساینٹسٹ آسہِ ہے، تٔمِس اگر ونہو، جناب، 200 ؤری پتہٕ آسہِ اکھ موبایل، اکھ آسہِ یوٗتاہ پیوٗنٛتاہ موبایل کیٛاہ، اَتھ چھُ موبایل، اکھ سیل فون ہسا آسہِ، اوٚتام ٲسۍ آسان سۄ لینڈ لاین تہِ ٲس نہٕ وٕنہِ۔ تَمہِ زمانہٕ اگر تٔمِس وَننہٕ یی ہے، اَکھ ٹایم ہسا آسہِ، اَکھ آسہِ ٹیلی فون، تَتھ وَنو لینڈ لاین، تَتھ آسہِ تار، پَتہٕ چھِ تارِ سۭتۍ کَسان سۭتۍ کَتھ کَرٕنۍ۔ پَتہٕ یی بیٛاکھ اَکھ ٹایم، تَتھ ٹایمَس منٛز آسہِ ہا لۄکُٹ ڈَبہٕ اَکھ، تَتھ ڈَبَس منٛز آسان نمبر، پَتہٕ چھُ ٹھَک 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 کَرُن، پَتہٕ یَتھ جایہِ مرضی تَتھ جایہِ کَرو کَتھ۔ سُہ دَپہِ ہے، تُہۍ چھِو پاگل گٔمٕتۍ، یہِ چھا مُمکِن؟ نہ تار، نہ کنیکشن، سُہ کِتھ کٔنۍ گژھِ کَتھ؟ آز چھُ سارنٕے اَتھ نمبر۔ گویا سائنٹسٹ تہِ ہٮ۪کن نہٕ پیشن گویی کٔرِتھ، 100 ؤری بعد کیٛاہ آسہِ تہٕ 200 ؤری بعد کیٛاہ آسہِ۔ ٹھیٖک چھا؟ لیکن سٲنۍ نبی صٲبن چھُ 1500 ؤری برونٛٹھ تہِ فرمومُت، یہِ آز گژھان چھُ۔ بس اَمِچ مثال وَنو بہٕ تۄہہِ، یِم پرٛٲنۍ یِم بُزرگ چھِ، یِمن یی نہٕ سُہ سمجھ، یِم تۄہہِ چھُنہ یِمن ویب سایٹن منٛز، تۄہہِ یِیِو سمجھ، یِم کالجن سکوٗل تِمن یی سمجھ۔ آز چھُ اکھ نوٚو فتنہٕ سٹارٹ گوٚمُت، تَتھ چھِ وَنان LG۔ بوٗزمُت چھُوا کٲنٛسہِ؟ بس اصل گوٚو، اگر چھُو نہٕ بوٗزمُت، ٹھیٖک گوٚو۔ ییٚلہِ دُنیاہَس منٛز چھُ مُہِم چلان کہِ مرد گژھن مردن سۭتۍ نکاح کرٕنۍ، زَنہِ گژھن زَنٮ۪ن سۭتۍ نکاح کرٕنۍ۔ اَتھ کیٛاہ چھُ وۄنۍ قانوٗن تہِ بنان؟ اَتھ منٛز چھُ نٮ۪صٕف دُنیاہَس منٛز بنیو قانوٗن، مرد کرن مردن سۭتۍ نکاح، زَنہِ کرن زَنٮ۪ن سۭتۍ۔ پتہٕ کیٛاہ آسن تِم کران، سُہ زانن تِم۔ یِم نہٕ گُپن تہِ کران، تہِ کرن وۄنۍ تِم۔ گُپنن منٛز چھُنہٕ کُنہِ تہِ نہٕ کہِ داند آسہِ داندس پیچھا کران، ہکھُر آسہِ ہکھرس پیچھا کران، نہ۔ کۄکُر آسہِ کۄکرس، نہ۔ مگر یہِ چھِ ہُم لٔگمٕتۍ کران۔ اَسہِ چھُنہٕ وۄنۍ تِمن سۭتۍ غرض۔ سون وَنُن چھُ یہِ، سٲنۍ نبی صٲبو چھُ 1400 ؤری برونٛٹھ یہِ اعلان کوٚرمُت۔ سٲنۍ نبی صٲبو 1400 ؤری برونٛٹھ اعلان کوٚرمُت، یہِ ہسا گژھِ۔ فرموو جناب رسول اکرم۔ اگر سٲنۍ آواز تِمن تام واتہِ، أسۍ ہٮ۪کو حضرات تہِ کیٛاہ سا تۄہہِ فرمومُت، تہِ حظ وٕچھان أسۍ پننیو أچھو۔ أسۍ حظ چھِ گوٲہی دِوان تُہُنٛد فرمان برحق۔ اللہ، یہِ چھُ گوٚمُت تہِ۔ حضرت جناب رسول اللہ صلی اللہ علیہ وسلم گٔے سفرس منٛز۔ تَتھ سفرس چھِ وَنان سفرِ تبوک۔ ساروی کھۄتہٕ زیوٗٹھ سفر چھُ یہِ اوسمُت حضوٗرن ہُنٛد۔ مدینہ شریف پٮ۪ٹھ تبوک، یہِ چھُ تقریباً 900 کلومیٹر دوٗر۔ تہٕ صحابہ صٲبن ہٕنٛز واریاہ بٔڑ جماعت ٲسمٕژ چھِ سۭتۍ۔ ییٖژ جماعت ٲس نہٕ زٕہٕنۍ آسان سۭتۍ۔ اَجن کِتابن منٛز چھُ لیکھِتھ 30,000 صحابہ صٲب ٲسمٕتۍ چھِ سۭتۍ حضوٗرن۔ ٹھیٖک؟ جنگ اوس، مُقابلس منٛز اوس تَمہِ زمانُک سپر پاور۔ تِم ژٔلۍ مگر تَپٲری پتہٕ۔ تِم آیہِ نہٕ برونٛٹھ کُن۔ تَتھ چھِ وَنان روٗم کی طاقت۔ حضوٗرن ووت اطلاع، روٗم والے تِمو چھُ پلان بنومُت، تَمہِ زمانُک سپر پاور۔ تِمو چھُ پلان بنومُت مدینہ شریف پٮ۪ٹھ حملہٕ کرنُک۔ حضرتو سوٗنٛچ تِم کیٛاہ کرن حملہٕ، أسۍ گژھو یورے۔ کٔرٕکھ تیٲری، تیٲری کٔرِتھ پکنووُکھ جماعت پکنٲوِکھ، اعلان کوٚرُکھ، تیٲری نیٖرِو سا سٲری، سب نکلو۔ درٛاے کہِ سٲری، انفروا خفافا و ثقالا، یتھ حالتس منٛز چھُ سب نکلو۔ درٛاے کہِ سٲری، واتۍ تبوک، تِم ژٔلۍ تپٲری ہُم، تِمو یُتھُے بوز یِم آے، تِم کٔرۍ خیر۔ وتہِ ییٚلہِ گژھان گژھان أکِس جایہِ اوس آب اکھ اکھ قطرٕ وسان۔ آبَس چھُ واریاہ زیادٕ قلت، اکھ اکھ قطرٕ۔ صحابہ صٲب چھُ معاذ ابن جبل، سُہ اوس تِمن سۭتۍ۔ معاذ ابن جبل، أمۍ کوٚر، یا رسول اللہ، یہِ حظ چھُ آب قطرٕ، اکھ اکھ قطرٕ، اَمہِ سۭتۍ کیٛاہ بَنہِ؟ جماعت چھِ ییٖژاہ بٔڑ اَسہِ سۭتۍ، اَمہِ سۭتۍ کیٛاہ بَنہِ؟ حضرت نبی علیہ السلام فرموو، معاذ، واقعی چھُ آب واریاہ کم، مگر اکھ وقت یی، ییٚتہِ آسہِ آبہٕ، جیسے پوٗرٕ ناگ آسہِ ییٚتہِ چلان، تِتھ کٔنۍ، یِتھ کٔنۍ واریاہ بوٚڑ نور چھُ، تِتھ کٔنۍ آسہِ پکان۔ پوٗرٕ علاقہٕ آسہِ سیراب گوٚمُت۔ ییٚتہِ آسہِ ژۄپیر باغ تہٕ سبزی تہٕ سورُے کینٛہہ آسہِ، مگر بہٕ آسہٕ نہٕ تَمہِ وِزِ۔ یہِ فرموو حضرتو۔ ٹھیٖک چھا؟ کوٚرُکھ سفر، آے پتہٕ واپس۔ زٕ ژور ؤری گُزرے تہٕ معاذ ابن جبل، سُے صحابہ صٲب، یہِ چھُ اَپٲرۍ کِنۍ پکان تہٕ ووت تَتھ جایہِ، چھُ وٕچھان آب نور چھُ پکان۔ چاروں طرف سرسبز و شاداب، کھڑا گٔژھِتھ چھُ وَنان، یا رسول اللہ، یہِ کیٛاہ سا تُہۍ فرمٲیِو؟ بہٕ چھُس پنٛنیو أچھو وٕچھان، تہِ چھُ موجوٗد ییٚتہِ۔ سٲنۍ نبی صٲبو فرمومُت، ان من اشراط الساعة ان یختلط الرجال بالرجال وتختلط النساء بالنساء۔ قیامتٕچو علامتو منٛز چھو اکھ علامت یہِ کہِ اکھ وقت ہسا یی مرد کرن مردن سۭتۍ نکاح، زنہِ کرن زنٮ۪ن سۭتۍ نکاح۔ یِہوے چھُ دُنیاہس منٛز وٕنکیٚس چلان۔ اَسہِ چھُنہٕ تِمن سۭتۍ غرض تِم کیٛاہ کرن، مرد کرن زنٮ۪ن سۭتۍ، زنٮ۪ن کرن مردن سۭتۍ، مرد کرن گُپنن سۭتۍ، سُہ گوٚو تِہُنٛد۔ أسۍ چھِ اعلان کٔرِتھ وَنان، سون نبی صٲبن چھُ 1400 ؤری برونٛٹھ اعلان کوٚرمُت۔ یِتھَے کٔنۍ چھُ سٲنۍ نبی صٲبو 1400 ؤری برونٛٹھ یہِ کیٛاہ سا، تہِ چھُ برحق، تہِ چھُ برحق۔ تَتھ تہِ مےٚ فرموو، کیٛاہ سا، گٮ۪وُن آسہِ عام، زِناکٲری گژھِ عام، شراب گژھن عام۔ یہِ چھِ وارننگ دِژمٕژ، اَسہِ چھُ پَنُن پان بچاوُن۔ اس لیے میرے نوجوان بھائیو، شراب، ڈرگس، چرس، انجیکشن، میوزک، ڈانس، لڑکن لڑکین سے غلط تعلقات، یِمن تمام چیٖزن کٔرِو پرہیز۔ یُس بٔچِتھ تٔمِس واریاہ مُبارک، ییٚمِس یہِ غلطی گٔمٕژ سُہ کٔرِتھ أزۍ توبہٕ، اور أزۍ توبہٕ کٔرِتھ بچٲیِو پنٕنۍ زندگی۔ اور اتھ منٛز چھُ پننہِ صحتُک حفاظت تہِ۔ اتھٕے منٛز کریاو مےٚ عرض کہِ حضرت نبی علیہ السلامس چھُ 1400 ؤری برونٛٹھ فرمومُت، فلٲنِس لعنت، فلٲنِس لعنت، اتھ منٛز فرمووُکھ یِتہِ۔ اور یِم چھِ تِم چیٖز یِمو سۭتۍ تُہنٛز زندگی برباد گژھِ، تُہۍ روٗزِو نہٕ کُنہِ تہِ لایق۔ نہ صحت، نہ اخلاق، نہ دٮ۪ماغ، نہ میموری، ختم سورُے۔ امہِ سۭتۍ چھُ کِہیٖنۍ چھُنہٕ باقی روزان۔ پتہٕ میانیو نوجوان بایو، تُہۍ سوٗنٛچِو اصل پٲٹھۍ، بوٗزِو، سوٗنٛچِو تہِ تہٕ بوٗزِو تہِ کہِ سُہ چون مول یُس دَہہِ پھِرِ ژٕ دۄہس اوسُے ونان، "بہٕ لگے بلاے، بہٕ لگے، رتہِ چھپ میون گوٚبُر۔" سۄ چٲنۍ موج یُس ونان ٲس، "ہے، بہٕ لگے رتہِ چھپہِ وۄندے زُو۔" ییٚمہِ وِزِ ژٕ خراب گژھکھ، چون یِہوے مول ونی ژےٚ، "ژٕ چھُکھ نہٕ میون نیٚچوٗ، نیر دفعہ ییٚمہِ گرٕ منٛز۔" سۄے چٲنۍ موج ونی، "کاش ژٕ آسہٕ ہکھ نہٕ مےٚ زامُت، بہٕ آسہٕ ہا بے اولاد، مگر چون ہیوٗ بچہٕ گوٚژھُم نہٕ آسُن۔" ییٚمہِ ژٕ، اور چٲنۍ زندگی گژھِ برباد۔ اس لیے ارادٕ کٔرِو انشاءاللہ پنٕنۍ جوٲنی کرو أسۍ حفاظت۔ بس، امہِ ورٲے ٲسۍ واریاہ بیٚیہِ موضوعات مےٚ بیان کرٕنۍ، مگر چونکہ ٹایم گوٚو، اس لیے بہٕ ہٮ۪کو نہٕ زیادٕ کٔرِتھ۔ بس اکھ زٕ کتھٕ کرٕ بہٕ بیٚیہِ عرض، تتھٕے کرٕ بہٕ اینڈ۔ بہٕ کرٕ سٹارٹ، یِم چیٖز اسلامن حرام کٔرمٕتۍ چھِ، پرٛٮ۪تھ أکِس مُسلمانس چھُ ذہنس منٛز تھاوُن، یِم چیٖز چھِ میانہِ دیٖنن حرام کٔرمٕتۍ، مےٚ چھُ اتھ پرہیز کرُن۔ تتھ منٛز گوٚو شرک، مٲلِس ماجہِ ہٕنٛز نافرمٲنی، شراب، ڈرگس، زناکٲری، ژوٗرٕ، رِشوت، دفترن منٛز یُس رِشوت، سٲنی مُسلمان، سارنٕے مُسلمان باین پٮ۪ٹھ ظُلم در ظُلم کران۔ سٲنی ہمسایہِ، سٲنی ییٚتِکۍ، تِم چاہے افسر، چاہے عام مُلٲزِم، چاہے چپریس، چاہے بیٚیہِ کانٛہہ تام، یُس کُس تام تہِ آسہِ، ٹھیٖک چھا؟ تِمن پزِ سمجھُن، ژٕ یہِ کیٛاہ سا کران چھُکھ، امیُک وبال آسی ژےٚ زندگی منٛز، یہِ دُنیاہس منٛز۔ ساسہٕ بٔدۍ انسان یِم اسہِ تہِ وٕچھمٕتۍ چھِ، تِم سُہ وبال وٕچھان، تتھ وبالس منٛز۔ رِشوت حرام۔ یُس انسان بیٚکِس ستایہِ، گرس منٛز، دفترس منٛز، دُکانس پٮ۪ٹھ، بازرس منٛز، کُنہِ تہِ جایہِ، تٔمِس چھُ تیار روزُن، ییٚمِس انسان سٕنٛدِ ذٔریعہٕ آسٮ۪س کینٛہہ یا آسٮ۪س، تٔمِس آسہِ خۄداے سٕنٛدِ طرفہٕ۔ خۄدا چھُنہٕ برداشت کران۔ میٲنِس بندس ستایہِ کانٛہہ، چاہے سُہ کوتاہ گۄناہ گار آسہِ۔ گۄناہ گار آسُن گوٚو اکھ، مگر أمِس پٮ۪ٹھ اگر کانٛہہ انسان ظُلم کرِ، خۄدا چھُنہٕ سُہ برداشت کران۔ خۄدا چھُنہٕ سُہ برداشت کران۔ خۄدا چھُنہٕ یہِ تہِ برداشت کران کہِ میٲنِس کٲنٛسہِ تہِ مخلوٗقس اگر کانٛہہ انسان تکلیف واتنایہِ، اللہ تعالیٰ ہن چھُنہٕ تہِ برداشت کران۔ حدیث پاکس منٛز چھُ موجوٗد، مُمکِن چھُ بوٗزمُت آسِوٕ تۄہہِ، أکِس زَنہِ تھوٚو بیور گٔنٛڈِتھ، نہ چھَس یَلہٕ ترٛاوان، نہ چھَس کھٮ۪نہٕ خٲطرٕ دِوان کینٛہہ، سُہ بیور موٗد اَتھٕے منٛز، ٹھیٖک، اَتھٕے پٮ۪ٹھ گٔے زٔنۍ جہنمس منٛز۔ بیٛاکھ زٔنۍ، تٔمۍ وُچھ أکِس جایہِ ہوٗن چھُ ترٛیشہِ ہوٚت، یہِ چھُ مرنس تیار، مگر ترٛیش چھَنہٕ أمِس کُنہِ تہِ بنان۔ أمِس زَنہِ وُچھ، أمِس آو ترس، أمۍ ژٔٹ پنٕنۍ یہِ لٹٕر، بنٲوِن رز اَتھ، پتہٕ کوٚرُن موزٕ، رز گنٛڈن موزس، ترٛووُن کرٛیٖلِس منٛز، کھولُن آب، کھولُن آب، آب چووُن أمِس ہوٗنِس۔ یہِ چھےٚ سۄ زٔنۍ ٲسمٕژ، ییٚمہِ ہتہِ پھِرِ بدکٲری ٲس کٔرمٕژ۔ اتھ عملہِ پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن فٲصلہٕ، ژےٚ گٔیے مغفرت۔ ہتہِ پھِرِ چھِ زنہِ بدکٲری کٔرمٕژ، یہِ ٲس بدتریٖن گۄناہ گار۔ أمۍ زنہِ چھِ أکِس جانورس ترٛیش چٲمٕژ ہوٗنِس، ٹھیٖک چھا؟ اتھ پٮ۪ٹھ کوٚر خۄدا تعالیٰ ہن، گژھ سا میانہِ طرفہٕ چھُکھ معاف، ژٕ ٲسکھ جنتس منٛز۔ ہُمہِ زنہِ ییٚمۍ بیور گٔنٛڈِتھ تھوٚو، نہ ترٛایَن یَلہٕ اور نہ دِتس کھٮ۪نہٕ خٲطرٕ، سُہ بیور گوٚو مٔرِتھ، اتھٕے پٮ۪ٹھ گژھِ جہنمس منٛز۔ اللہ تعالیٰ چھُنہٕ مخلوق تہِ برداشت کران۔ پتہٕ ییٚلہِ انسان انسانس پٮ۪ٹھ ظُلم کرِ، چاہے گرس منٛز، چاہے مول موج کرِ اولادس، چاہے اولاد کرِ مٲلِس ماجہِ، چاہے بٲژ کرِ بٲژس، چاہے بوے کرِ بٲیِس، چاہے بوے کرِ بیٚنہِ یا بیٚنہِ کرِ بیٚنہِ، یا ہش کرِ نۄشہِ پٮ۪ٹھ، یا زوم کرِ بٲے کاکہِ، یُس ییٚمِس ظُلم کرِ، یا ہمسایہِ کرِ ہمسایس، تیار روٗزیو، یہِ کیٛاہ سا ژےٚ ظُلم کوٚرمُت، امہِ کھۄتہٕ بوٚڑ سزا آسی ژےٚ خۄداے سٕنٛدِ طرفہٕ۔ کیٛازِ کائنات چھُ خۄدا چلاوان، سُہ چھُ وٕچھان کٔمۍ کیٛاہ کوٚر۔ بلکہِ اگر تُہۍ تہِ غور کٔرِو پننہِ سوسایٹی منٛز، تُہۍ تہِ آسنو زندگی منٛز وٕچھمُت، ہۄم کریاو یہِ ظُلم، پوٚتُس کیٛاہ بنیوس؟ ہۄم کریاو یہِ ظُلم، آز وٕچھِو کتھ حالتس منٛز چھُ۔ ہۄم اوس یہِ ظُلم کوٚرمُت، وٕچھِو تہٕ پتہٕ کیٛاہ گوس۔ تُہۍ سوٗنٛچزیو، تُہۍ یِیِو نظرن منٛز۔ ییٚمۍ یہِ کینٛژھا غلطی کٔرمٕژ آسہِ، ییٚمۍ یہِ کینٛژھا مٲلِس سۭتۍ کوٚرمُت آسہِ، تَمہِ کھۄتہٕ بدتر کرِ تٔمۍ سُنٛد اولاد تٔمِس سۭتۍ۔ ییٚمۍ یہِ کینٛژھا پننہِ خاندارنہِ سۭتۍ کوٚرمُت آسہِ، تٔمۍ سُنٛد بدتر گژھِ تَمہِ کھۄتہٕ۔ مطلب، بہٕ زانن اکھ انسان، اصل پٲٹھۍ زانن بہٕ، مےٚ چھُ وٕچھمُت سُہ زِندٕ چھُ وُنہِ۔ تٔمۍ چھےٚ پنٕنۍ موج بُجرس منٛز ییٚتہِ پٮ۪ٹھ رٔچھان تہٕ کھینچان۔ اور کھینٛچِتھ ترٛٲیِن گیٹس پٮ۪ٹھ، نیر دفعہ۔ موج چھِ اتھ حالتس منٛز، سۄ چھَنہٕ ہٮ۪کان کھڑا تہِ گٔژھِتھ۔ یِتھ کٔنۍ کھینٛچِتھ، دِلِتھ نِیَن ترٛٲیِن گیٹس پٮ۪ٹھ۔ پتہٕ کوٚرُن پننہِ بیٚنہِ فون، یہِ چھے آسان دۄہے چونُے گُزران، تُلُن تہٕ نِن۔ ییٚمہِ وِزِ سۄ بیٚنہِ آے، یہِ موج چھِ أمِس وَنان، "خۄدایا، یہِ کیٛاہ سا مےٚ أمۍ کوٚر، اَمہِ کھۄتہٕ بدتر حال کٔرۍزٮ۪س۔ یہِ کیٛاہ سا أمۍ مےٚ کوٚر، اَمہِ کھۄتہٕ بدتر حال کٔرۍزٮ۪س۔" ٹھیٖک چھا، موج گُزرے۔ أمِس نفرس ییٚمۍ یہِ کوٚرمُت چھُ، أمِس نفرس چھُ خبر کۭژاہ پھِرِ أمۍ سٕنٛزِ زنانہِ ییٚتہِ پٮ۪ٹھ چھُن کھیوٗنٛچمُت تہٕ گیٹس پٮ۪ٹھ چھُن ترٛوومُت، نیر دفعہ ییٚمہِ گرٕ منٛز۔ سُہ چھُ بیٚیہِ واپس یِوان، گژھِ کوٚت؟ یہِ نفر چھُ مےٚ پانہٕ وَنان، مےٚ یہِ کیٛاہ سا ماجہِ سۭتۍ کوٚرمُت چھُ، تَمہِ کھۄتہٕ بدتر حال چھےٚ مےٚ زنان کران۔ مگر ہیٚکہِ نہٕ کُن تہِ گٔژھِتھ، کیٛازِ وٕنکیٚنَس چھُ تَتھ عالمَس منٛز، یہِ چھُے نہٕ کُن گژھنَس لایق۔ یَتھ تیار چھُ روزُن یَتھ دُنیاہَس منٛز۔ رِشوت حرام، ظُلُم حرام، کٲنٛسہِ ہُنٛد حق کھیوٚن حرام، دُکاندارَس اَصٕل پٲٹھۍ سَمجھُن، مِلاوَٹ کٔرِتھ چیٖز کٕنُن حرام، غلط ریٹ لاگُن تہٕ کٕنُن حرام، اَپُز وَنُن حرام، کٲنٛسہِ ہُنٛد پونٛسہٕ تھاوُن دَبٲیِتھ تہٕ ادا نہ کَرُن، یہِ چھُ حرام، جُرمِ عظیٖم۔ ٹھیٖک، کٲنٛسہِ ہُنٛد پیمنٹ ادا نہ کَرُن، جُرمِ عظیٖم، دُکاندار سُنٛد پونٛسہٕ ادا نہ کَرُن تہٕ دَبٲیِتھ تھاوُن، یہِ چھُ حرام، وعدٕ کٔرِتھ پَتہٕ وعدٕ پوٗرٕ نہ کَرُن، حرام۔ تِم چیٖز خۄدایَن تہٕ نبی صٲبو حرام کٔرمٕتۍ چھِ، تِمَن چھِ لِسٹ تھاوٕنۍ برونٛٹھ کَنہِ بَنٲیِتھ، پَتہٕ چھُ توبہٕ کَرُن، خۄدایا، یِمو تمام چیٖزو نِش کَرو أسۍ پرہیز۔ أسۍ چھِ عموٗماً بیان کران اولیاء کرامن ہٕنٛدۍ حالات، کرٕنۍ چھِ بیان۔ اولیاء کرام گٔے اولیاء کرام، مگر قرآنس منٛز یتھ جایہِ اولیاء کرامن ہُنٛد تذکرٕ چھُ، تتھ منٛز چھُ اللہ تعالیٰ زٕ چیٖز ونان۔ الا ان اولیاء اللہ، بوٗزِو، یِم اولیاء اللہ چھِ، گۄڈٕ بوٗزِو تِہُنٛد مقام، پتہٕ بوٗزِو تِم چھِ کٕم۔ مقام تِہُنٛد چھُ یہِ، لا خوف علیہم ولا هم یحزنون، نہ آسہِ تِمن کُنہِ خوف، نہ آسہِ کانٛہہ غم، نہ کانٛہہ پریشٲنی، محفوٗظٕے محفوٗظ۔ یہِ چھُ تِہُنٛد درجہٕ۔ مگر چھِ کٕم؟ الذین آمنوا وکانوا یتقون، یِمن ایمان چھُ تہٕ تمام غلط کامیو نِش یِم بٔچِتھ چھِ، تِم گٔے اولیاء۔ یعنی گویا یِم تہِ اولیاء کرام چھِ، تِہنٛز گۄڈٕنِچ ذمہٕ دٲری چھِ آسان تمام حرام کامیو نِش چھِ آسان تِم دوٗر، اَدٕ چھُ خۄدا رٲضی۔ خۄدا کر گژھِ رٲضی؟ ییٚلہِ خۄدا تعالیٰ یہِ چیٖز کٔرۍزِ نہٕ، یہِ چیٖز کٔرۍزِ نہٕ، یہِ چیٖز کٔرۍزِ نہٕ، یُس ؤلی خۄدا چھُ آسان، سُہ چھُ وَنان، خۄدایا، بہٕ کَرٕ نہٕ زٕہٕنۍ سُہ چیٖز، ییٚمہِ سۭتۍ ژٕ گژھکھ مےٚ ناراض۔ ژٕ گوٚژھکھ نہٕ مےٚ ناراض گژھُن، بہٕ کَرٕ سُہ سورُے کینٛہہ۔ دَپان چھَنہ، کُس تام ؤلی اوس، واریاہ تھوٚد۔ اَکہِ دۄہ گوٚو تٔمِس کیٛاہ تام، گوٚو پریشان، چھُ پنٕنٮ۪ن مُریٖدن وَنان، مےٚ ہسا غلطی گٔمٕژ، وۄنۍ چھُنہٕ پتہ کیٛاہ سزا۔ ییٚمِس خۄدایَس سۭتۍ مےٚ دوستی ٲس، سُہ خۄدا چھُم تہٕ ناراض گوٚمُت، وۄنۍ چھُنہٕ پتہ مےٚ کیٛاہ سزا دی۔ ہُم چھِس پتہ، حضرت، کیٛاہ غلطی گٔے؟ دَپان، واریاہ بٔڑ غلطی گٔے۔ ہُم چھِس پتہ، حضرت، کیٛاہ حض غلطی گٔے، اَسہِ ؤنۍ تو حض۔ دَپان، ہے، کیٛاہ وَنہٕ بہٕ تۄہہِ، غلطی گٔیم خطرناک۔ ہُم چھِس وَنان، حضرت، کیٛاہ نٮ۪ماز چھا چُٹیمٕژ؟ کیٛاہ نہ حض نہ۔ تیٚلہِ کیٛاہ غلط چیٖز کھیوٚوا؟ نہ، تہِ تہِ نہٕ۔ تیٚلہِ کیٛاہ أچھ چھا غلط کینٛہہ وٕچھمُت؟ تہِ تہِ نہٕ۔ کینٛہہ زَنہِ چھُوا ٹچ؟ دَپان، ہے، سوالٕے چھُنہٕ یِم چیٖز نہٕ۔ تہٕ تیٚلہِ کیٛاہ غلطی گٔمٕژ؟ دَپان، غلطی گٔے مےٚ یہِ، مےٚ وٕچھ اَکھ شخص، أمِس ٲس شکل تھوڑا معموٗلی شکل، مےٚ ترٛٲو تٔمِس نفرتٕچ نظر، مےٚ، ہے، وٕچھ کِژھ شکل چھِ أمِس۔ ٹھیٖک، خۄداے سٕنٛدِ طرفہٕ آو مےٚ اطلاع، ژٕ اوسُکھ أمِس اَسان، ژٕ اوستھا بانَس کہِ ژٕ اوسُتھ کرٛالَس؟ تۄہہِ آوا سمجھ کیٛاہ گوٚو؟ ژٕ ییٚمِس اَسان اوسُکھ، ژٕ اوسکھا کرٛالَس اَسان کہِ ژٕ اوسُکھ بانَس اَسان؟ دَپان، اَتی آو مےٚ سمجھ، مےٚ ہسا گٔے غلطی، مےٚ چھُ بنٛدَس کُن وٕچھمُت، أمِس چھِ آسان معموٗلی شکل، خۄدایَن چھُ مےٚ أمۍ سُنٛد کیٛاہ قصوٗر، یہِ چھُ مےٚ بنوومُت۔ ژٕ اوستھا أمِس کِنہٕ مےٚ؟ وۄنۍ چھُنہٕ مےٚ سمجھ یِوان، بس، لوگ یِمَے معٲفی، خۄداے معٲفی۔ یِم گٔے وۄنۍ الذین آمنوا وکانوا یتقون، یِم حرام کامیو نِش بٔچِتھ چھِ، ولایتُک گۄڈٕنیُک درجہٕ گوٚو یہِ۔ اَمہِ پتہٕ چھِ پتہٕ تھٔز ولایت، باقٕے کیٛاہ آسہِ۔ اس لیے انشاءاللہ أسۍ کرو ارادٕ کہِ یِم چیٖز سانہِ خۄدایَن تہٕ نبی صٲبَے حرام کٔرمٕتۍ چھِ، تِمو چیٖزو نِش چھِ پرہیز کرُن، اور تتھٕے منٛز چھِ سٲنۍ زندگی انشاءاللہ کامیاب۔ صحیح چھا؟ 2-4 منٹ گٔے علاوٕ، تتھ دیٖزیو مےٚ معٲفی۔ اللہ تعالیٰ بنٲیِن یِم تمام کتھٕ یِم وننہٕ آے، گۄڈٕنیتھٕے ییٚمِس بولنہٕ وٲلۍ سٕنٛدِ خٲطرٕ، تَمہِ پتہٕ بوزنہٕ والٮ۪ن سارن باین ہٕنٛدِ خٲطرٕ، اور یِمن تام یہِ آواز واتہِ تِمن ہٕنٛدِ خٲطرٕ ہدایتُک ذٔریعہٕ۔ سون اسلام تہِ روزِن محفوٗظ، سانٮ۪ن جوانن ہُنٛد ایمان تہِ روزِن محفوٗظ، سانٮ۪ن جوانن ہُنٛد کردار تہِ روزِن محفوٗظ، اور یِہُنٛد فیوٗچر، یِہُنٛد بُتھِ زندگی، یہِ گژھِ ہر طرح کامیاب گژھٕنۍ، ایمان تہِ، اخلاق تہِ، روزگار تہِ تہٕ خانٛدر تہِ۔ ژۄشوَے تی گوٚژھُکھ اللہ تعالیٰ یِمن عطا کرُن، اور یِم گٔژھۍ آیندہ کامیاب مسلمان بٔنِتھ زندگی گُزارٕنۍ۔ وآخر دعوانا أن الحمد لله رب العالمين. برحمتك يا أرحم الراحمين۔ بِہِو دُزانوٗ، پٔرِو درود شریف۔ اتحیاتس منٛز بِہِو، درود شریف پٔرِو۔ مۄختصر دعا چھُ کرُن۔ آ، ییٚتہِ چھُ درسِ قرآن چلان واریاہ اصل، اتھ تُلِو فٲیدٕ، اتھ تُلِو فٲیدٕ۔ درسِ قرآن دِنہٕ وول مولانا صٲب جوان، سُہ کرِ محنت اتھ پٮ۪ٹھ کہِ تِمٕے تِمٕے ٹاپک آسہِ سُہ تُلان، یِمن ٹاپکن ہٕنٛز، یِمن أزکٮ۪ن مُسلمانن، أزکٮ۪ن بوزنہٕ والٮ۪ن ضروٗرت چھےٚ۔ تُہٕنٛز ذِمہٕ دٲری چھےٚ، تُہۍ تُلِو اتھ فٲیدٕ۔ شرکت ہیٚتھ، تۄہہِ آسِوٕ شیطان ونان، ہے، اتہِ کیٛاہ کرُن؟ پتہٕ نیٖرِو تُہۍ نٮ۪بر، پھیٖرِو گٔلیَن منٛز، گژھِ وقت تُہُنٛد ضایع۔ عموٗماً چھُ یی گژھان۔ عموٗماً چھُ یی گژھان کہِ اِنسان سونٛچان، ہے، وۄنۍ کیٛاہ فٲیدٕ چھُ؟ وۄتھ تہٕ درٛاو، چھِ نیٚبٕرۍ کِنۍ گٔلیَن منٛز اکھ 10 مِنٹ گٔے ییٚتہِ، 10 مِنٹ ہُتہِ، مۄکلیو ٹایم۔ انشاءاللہ ارادٕ کٔرِو درسِ قرآنس منٛز آسِو شرکت کران۔ تَمہِ سۭتۍ یی قرآن سمجھ، تَمہِ سۭتۍ یی ہدایتُک مزاج، تَمہِ سۭتۍ یی عمل کرنُک جذبہٕ گژھِ پٲدٕ، تَمہِ سۭتۍ چھُ انسانس گۄناہن ہٕنٛز نفرت پٲدٕ گژھان، پتہٕ چھُ انسانس سہل گژھان نیک کامہِ کرُن تہٕ گۄناہو نِش بچُن۔ ٹھیٖک چھا انشاءاللہ؟ آ، درسِ قرآن۔ پنٕنۍ بچہٕ سوٗزیوکھ، تمام مٲلۍ ماجہِ کٔرِن پننٮ۪ن بچن کم سے کم، کم سے کم یہِ کٔرِن آمادٕ اتھ پٮ۪ٹھ کہِ تِم گٔژھۍ درسِ قرآن شرکت کرٕنۍ۔ اولاد کٔرِن مٲلِس ماجہِ، پننٮ۪ن مالٮ۪ن، دوٚپُس، ہے، ژٕ چھُکھ بجایہِ اس کے کہِ شام پتہٕ آکھ بیوٗٹھُکھ گرِ، تتہِ کیٛاہ کوٚرُتھ؟ اتی بیٚہہ تہٕ بوز تہٕ کینٛہہ نتہٕ کینٛہہ یی۔ اور ییٚمہِ وِزِ أسۍ سمجھو خۄداے سُنٛد کلام، خۄداے سُنٛد احکام، خۄدا تعالیٰ اَسہِ کیٛاہ وَنان، اَتھ منٛز یی اللہ تعالیٰ سٕنٛز رحمت تہِ بیان کرنہٕ۔ اَتھ منٛز یی یہِ تہِ بیان کرنہٕ، خۄدا تعالیٰ ہن فرموو، مےٚ کیٛاہ کیٛاہ چھُ تۄہہِ دیُتمُت۔ اَتھ منٛز یی پتہٕ خۄداے سُنٛد تذکرٕ، نبی صٲبُن تذکرٕ، آخرتُک تذکرٕ، اعمالن ہُنٛد تذکرٕ، گۄناہن ہُنٛد تذکرٕ، زندگی فنا گژھنُک تذکرٕ، ٹھیٖک، تمام چیٖز چھِ یِوان منظر در منظر۔ اَمہِ سۭتۍ چھُ اِنسان قرآنس سۭتۍ تہٕ خۄدایَس سۭتۍ، مطلب، مضبوٗط تعلق چھُ قٲیِم گژھان۔ انشاءاللہ، ٹھیٖک چھا؟ اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ پٔرِو درود شریف اَکہِ پھِرِ بیٚیہِ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وأهل بيت سيدنا محمد وأزواج سيدنا محمد وذريات سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم. الحمد لله رب العالمين. یا اللہ، أسۍ چھِ یتھ چٲنِس گرس منٛز، یا اکرم الاکرمین و یا ارحم الراحمین، نماز تہِ کٔر ادا، چون دیٖن آو بیان کرنہٕ، چون دیٖن آو بوزنہٕ، بولنہٕ وول تہٕ بوزنہٕ وٲلۍ سٲری اَمی غرضہٕ بِہِتھ۔ یا اللہ، اتھ منٛز اگر کانٛہہ کوتاہی گٔمٕژ آسہِ بولنس منٛز یا بوزنس منٛز، سۄ کٔرزِ معاف۔ یا اللہ، یتھ مجلس منٛز بِہِتھ چھِ أسۍ اعلان کٔرِتھ ونان، ژٕ بوز یا اللہ، ژٕ چھُکھ سون معبود برحق اور نبی محترم سٲنۍ نبی برحق۔ یا اللہ، أسۍ چھِ چٲنۍ بندٕ اور چٲنِس نبی صٲبٕنۍ چھِ اُمتی۔ چٲنِس بارگاہس منٛز حمد و ثنا، چٲنِس نبی صٲبنِس بارگاہس منٛز بے شمار درود و سلام۔ یا رب العالمین، یا رب العالمین۔ یا اللہ، چٲنِس بارگاہس منٛز حمد و ثنا، تیٖتۍ حمد و ثنا، ییٖتۍ حمد و ثنا تمام مخلوقاتو، تمام انبیاء کرامو، تمام فرشتو اور تمام تِمو چانیو نیک بندو کٔرمٕتۍ آسن، یِہُنٛد نہٕ کانٛہہ حد تہٕ کانٛہہ شُمار چھُ، تیٖتۍ حمد و ثنا سانہِ طرفہٕ چٲنِس بارگاہس منٛز۔ یا اللہ، چٲنِس نبی صٲبنِس بارگاہس منٛز درود و سلام، تیٖتۍ درود و سلام، ییٖتۍ آز تام چانہِ طرفہٕ تِہنٛدِس ذاتِ اقدسس پٮ۪ٹھ نٲزِل آیہِ کرنہٕ، تمام صحابہ کرامو، تابعینو، تبع تابعینو، محدثینو، فقہاء کرامو، اولیاء کرامو، بزرگان دینو تہٕ تمام مسلمانو ییٖتۍ درود و سلام وٕنِس تام تِہنٛدِس بارگاہس منٛز سوٗزمٕتۍ آسن، تیٖتۍ درود و سلام سانہِ طرفہٕ تہِ۔ یا اکرم الاکرمین و یا ارحم الراحمین، یِم تمام نعمتہٕ عطا کٔرِتھ، تتھ چھِ أسۍ شُکر گُزار۔ یا اللہ، دُنیاہس منٛز چھِ أنۍ تہِ، زٔرۍ تہِ، کٔلۍ تہِ، پاگل تہِ، ایبنارمل۔ یا اللہ، اَسہِ دیُتُتھ پوٗرٕ جسم، کانٛہہ کمی تھٲیِتھ نہٕ۔ أسۍ چھِ شُکر گُزار۔ دُنیاہس منٛز چھِ بے شُمار انسان تِم، یِم بے گھر، بے آسرا، بے روزگار، بے ایمان۔ یا اللہ، اَسہِ کوٚرُتھ گرٕ تہِ عطا، مول موج تہِ، اولاد تہِ، صحت تہِ۔ یا اکرم الاکرمین، ایمان تہِ، ایمان وٲلِس سٲنِس گرس منٛز کٔرِتھ پٲدٕ۔ یِمن تمام نعمتن چھِ أسۍ شُکر گُزار۔ اور یا اللہ، خاص نعمت چھِ چٲنۍ اَسہِ پٮ۪ٹھ یہِ تہِ کہِ پننیو أچھو کتھ جایہِ کیٛاہ کیٛاہ غلط وُچھمُت، پننیو أچھو سۭتۍ اَسہِ کتھ جایہِ کیٛاہ کیٛاہ غلط وُچھمُت، پننیو کنو سۭتۍ کتھ جایہِ کیٛاہ کیٛاہ غلط بوٗزمُت، پنٕنۍ یِم کھۄر کتھ جایہِ غلط وتہِ کُن پکنٲومٕتۍ، یِمو اتھو سۭتۍ کتھ جایہِ کیٛاہ کیٛاہ غلط کوٚرمُت، کتھ کمرس منٛز، کتھ گرس منٛز، کتھ دفترس منٛز، کتھ ہوٹلس منٛز، کتھ باغس منٛز، کتھ دٔریاو بٔٹھِس پٮ۪ٹھ، کتھ جایہِ چھُپِتھ، کتھ سۭتۍ سمکھیمٕتۍ، سمکھِتھ پتہٕ کیٛاہ کیٛاہ کوٚرمُت، کیٛاہ کیٛاہ کھیوٚمُت، کیٛاہ کیٛاہ چوٚمُت، کیٛاہ کیٛاہ روٚٹمُت، کیٛاہ کیٛاہ دیُتمُت۔ یا اللہ، واریاہ چھُ تَتھ منٛز گوٚمُت مٔشِتھ، اوٚڑ ہنا چھُ یاد، یُس یاد چھُ، تَتھ تہِ چھِ سونٛچان، پَتہٕ چھِ سونٛچان مٲلِس ماجہِ اگر پَتہ لَگہِ تِم کیٛاہ وَنَن، اولاد اگر بوزِ تِم کیٛاہ وَنَن، زنان اگر بوزِ سۄ کیٛاہ وَنہِ، بٲے بیٚنہِ اگر بوزَن تِم کیٛاہ وَنَن۔ یا اکرم الاکرمین، یا ارحم الراحمین، ژےٚ چھُ سٲرسٕے تھوٚومُت پردٕ، کٲنٛسی چھُنہٕ پَے کٔمۍ کیٛاہ کیٛاہ کوٚرمُت۔ یا اللہ، نہ کٔرِتھ رسوا، نہ دیُتُتھ سزا، یہِ چھِ چٲنۍ ذات۔ یا اللہ، اگر مٲلِس ماجہِ پتہ لگہِ، اگر زنانہٕ بوزن، اگر اولاد بوزِ، اگر دوست بوزن، امام سونٛچن، اگر مقتدین پتہ لگہِ مےٚ کیٛاہ کیٛاہ کوٚرمُت۔ یا اکرم الاکرمین، مگر ژےٚ چھُ سٲرسٕے پردٕ تھوٚومُت۔ نہ کٔرِتھ رسوا، نہ کٔرِتھ ذلیل، نہ کٔرِتھ بدنام، نہ دیُتُتھ سزا۔ یا اللہ، یہِ چھے چٲنۍ مہربٲنی، أسۍ چھِ اتھ تہِ شُکر گُزار۔ یا اکرم الاکرمین، یِم غلطی گٔمژٕ تِم کر دوٗر، ییٚمِس یِم خطا چھِ تِم کر معاف۔ یا اللہ، تِم خطا کر تہٕ دوٗر۔ یا اکرم الاکرمین، یا ارحم الراحمین، یا اللہ، اَسہِ کر تہٕ ہدایت، اَسہِ کر پنُن خوف تہٕ پنُن محبت، پننِس نبی صٲبُن تعلق تہٕ محبت۔ یا اللہ، یِم اعمال چانہِ طرفہٕ تہٕ نبی صٲبُن طرفہٕ آرڈر آو، یِم کٔرِو۔ یا اللہ، تِمن تمام اعمالن پر کر تہٕ اَسہِ ثٲبت قدمی عطا۔ اور یِم چیٖز چانہِ طرفہٕ تہٕ چٲنِس نبی صٲبنہِ طرفہٕ حرام آیہِ کرنہٕ، یا اللہ، تِمن بُرٕ کامٮ۪ن ہٕنٛز نفرت ترٛاو سٲنِس ذہنس منٛز، پتہٕ چھُ سانہِ خٲطرٕ بچُن سہل تہٕ آسان۔ یا اکرم الاکرمین و یا ارحم الراحمین، یا اللہ، اَسہِ منٛز کس کیٛاہ حاجات، ژٕ چھُکھ بہتر زانان، کس کیٛاہ مشکلات، ژٕ چھُکھ بہتر زانان، کس کم خطرات، ژٕ چھُکھ بہتر زانان۔ یا اللہ، ییٚمِس یِم خطرات، تِم تھٲوزٮ۪کھ تِمو خطراتو نِش محفوٗظ۔ ییٚمِس یِم مشکلات، تٔمِس کر تِم مشکلات دوٗر۔ ییٚمِس یِم حاجات، تِم حاجات کرُکھ روا۔ یا اکرم الاکرمین، خصوٗصاً، یا اللہ، یِم سٲنۍ نوجوان بچہِ، یا اللہ، یِمن کر تہٕ حفاظت، یِہنٛدِس ایٖمانس، یِہنٛدِس صحتس، یِہنٛدِس کردارس، یِہنٛدِس اخلاقس۔ یا اللہ، یِمن کر سۄ زندگی عطا یتھ منٛز ایٖمان تہِ آسہِ، بہتر روزگار آسہِ، بہتر نکاح آسٮ۪کھ، بہتر کردار آسٮ۪کھ۔ یِم گٔژھۍ صحیح ایٖمان وٲلۍ مُسلمان نوجوان بنٕنۍ، یِم گٔژھۍ سرمایہِ بنٕنۍ پننِس مٲلِس ماجہِ خٲطرٕ، یِم گٔژھۍ سرمایہِ بنٕنۍ پننہِ اسلام کہِ خٲطرٕ، یِم گٔژھۍ صحیح مُسلمان بنٕنۍ زندگی گُزارٕنۍ۔ یا اللہ، اور اسلامُک یُس تقاضہٕ یِمن برونٛٹھ کَنہِ یی، یِم گٔژھۍ اسلامُک تقاضہٕ پوٗرٕ کرنہٕ خٲطرٕ کھڑا گژھٕنۍ۔ یا اکرم الاکرمین، یا ارحم الراحمین، دُنیاہس منٛز چھِ بے شُمار تِم یِم یہِ کوٗشِش کران اسلام گوٚژھ مِٹُن۔ یا اکرم الاکرمین، یِم سٲنۍ بچہِ گٔژھۍ نہٕ تِہنٛدۍ ہم نوا بنٕنۍ، یِم گٔژھۍ تِمن مقابلس منٛز کھڑا گژھٕنۍ، یِم کوٗشِش کرن کہِ سون اسلام گوٚژھ بچُن۔ یا اکرم الاکرمین، یا ارحم الراحمین، یا اللہ، مجلس منٛز موجود یِم تہِ بٲے چھِ، یا اللہ، واریاہن آسن دِلن منٛز کیٛاہ کیٛاہ مسٲیِل، کیٛاہ کیٛاہ پریشٲنی، تِم آسن یژھان سانہِ خٲطرٕ تہِ گوٚژھ دُعا کرنہٕ یُن۔ یا اکرم الاکرمین، تِہنٛدِ خٲطرٕ دُعا یی کرنہٕ یا نہ یی کرنہٕ، ژٕ دِ سارنٕے نظر کس سٲنِس دِلس منٛز کیٛاہ۔ یا اکرم الاکرمین۔ یا اللہ، انسانن ہٮ۪کو ؤنِتھ، ادٕ ہٮ۪کہِ سُہ بوٗزِتھ کیٛاہ آو وننہٕ۔ ژےٚ چھُے نہٕ وننٕچ تہِ ضروٗرت، ژٕ چھُکھ وٕچھان کس سٕنٛدِس دِلس منٛز تہٕ دٮ۪ماغس منٛز کیٛاہ۔ ترٛاو تہٕ اکھ نظر کس سٕنٛدِس دٮ۪ماغس تہٕ دِلس منٛز کیٛاہ۔ یا اللہ، پوٗرٕ آسمان عالمس منٛز چٲنِس دیٖنس مٹاونہٕ خٲطرٕ یِم تہِ سرگرمی یتھ جایہِ گژھان چھِ، یا اللہ، تِم تمام ژھٕنُکھ ختم کٔرِتھ۔ یا اللہ، اسلامس تہٕ اہلِ اسلامن کر حفاظت۔ یا اکرم الاکرمین، یا ارحم الراحمین، چون یہِ مقدس دیٖن، اتھ مقدس دیٖنس ختم کرنہٕ خٲطرٕ یُس انسان یتھ جایہِ، چاہے تِم کٲفِر، چاہے تِم یہوٗدی، چاہے تِم نصرانی، چاہے تِم مُسلمان، چاہے تِم مُسلمان حُکمران، چاہے تِم کانٛہہ تہِ آسن، یا اکرم الاکرمین، تِہنٛدِ شر نِش بچاوُن یہِ پنُن دیٖن۔ یا اللہ، تِہنٛدِ شر نِش بچاوُن یہِ پنُن دیٖن۔ یا اللہ، دُنیاہس منٛز چھِ واریاہن جاین مُسلمان حُکمران چٲنِس دیٖنس ذبح کرنہٕ خٲطرٕ بِہِتھ۔ یا اکرم الاکرمین، یا ارحم الراحمین، واریاہن جاین چھِ، یا اللہ، غیر مسلم بہتر تِمو مُسلمان حُکمرانو کھۄتہٕ، تِہنٛز حالت چھِ امہِ کھۄتہٕ بدتر۔ یا اکرم الاکرمین، یا ارحم الراحمین، سورُے ژےٚ برونٛٹھ کُن عیان۔ ژٕ سورُے وٕچھان کَتھ جایہِ کیٛاہ گژھان، کُس کیٛاہ کیٛاہ کران۔ یا اکرم الاکرمین، اَسہِ کوٚر یہِ سورُے ژےٚ حوالہٕ۔ ژٕے کر یتھ پننِس اسلامس حفاظت پوٗرٕ عالمس منٛز، پوٗرٕ ژٕے کر حفاظت اسلامس تہٕ اہل اسلامن۔ یا اکرم الاکرمین، یِم یہِ یژھان چون دیٖن گوٚژھ محفوٗظ روزُن، تِمن کر مدد۔ یا اللہ، یِم یہِ یژھان چون دیٖن گوٚژھ پھہلُن، تِمن کر نصرت۔ یا اللہ، یِم یہِ یژھان چون دیٖن گوٚژھ پرنہٕ تہٕ پرناونہٕ تہٕ یُن، یا اللہ، یہِ گوٚژھ نہٕ مِٹُن۔ یا اکرم الاکرمین، تِمن کر تہِ سورُے عطا ییٚمِچ تِمن ضروٗرت چھےٚ۔ یا اکرم الاکرمین، حفاظت تہِ، ترقی تہِ، کامیابی تہِ۔ یا اکرم الاکرمین، دیٖن، دیٖن کٮ۪ن افرادن، دیٖن کٮ۪ن ادارن، دیٖن کٮ۪ن جماعتن، دیٖن کٮ۪ن جمعیتن، یِمن تمامن کر دِ چہار جانب حفاظت۔ یا اکرم الاکرمین و یا ارحم الراحمین، جناب رسول اکرم صلی اللہ علیہ وسلم یِم دعا پننہِ ذات خٲطرٕ اور امتہٕ خٲطرٕ منٛگمٕتۍ، تِم تمام دعا کر أکِس أکِس ایمان وٲلۍ سٕنٛدِس حقس منٛز قبوٗل۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين.